إله إلا الله محمد رسول الله صلى الله عليه وسلم. لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. لا إله محمد رسول الله صلى الله على محمد وعلى آل محمد وأصحاب محمد وآل بيت محمد. صلى الله على محمد وعلى آل محمد وأصحاب وآل بيت محمد. حسین تہٕ حسن ضعیف، نبیَس تِم چھِ جگر نوش، خوٗنُک پیالہٕ کوٚرُکھ نوش، تِمن اوس محبت چونُے۔ صلى الله على محمد وعلى آل محمد وأصحاب محمد وآل بيت. حضرت فاطمہ لاگس جاے، خدا صٲب سُنٛد کرم۔ امام زاد مارناے جگر گوش محمد۔ صلى الله على محمد وعلى آل محمد وأصحاب محمد وآل بيت محمد. گناہگارن ییٚلہِ لگن بار ودان کٔرۍ گناہ، یامتھ بوزِ سُے اکھ بہہ، تامتھ لارِ محمد۔ صلى الله على وعلى آل محمد وأصحاب کبریٰ، وسیلہ مہر جاشا، وسیلہ میں شاہِ ولایت، وسیلہ میں امام حسین، وسیلہ میں جنگِ بدرٕکۍ شہید۔ میانہِ خدا، از کر سانٮ۪ن بڑٮ۪ن گۄناہن مغفرت۔ یا اللہ، ہم جماعتس کر گۄناہن مغفرت، یتھ جماعتس کر گۄناہن مغفرت، یِم شہر گام زنہِ مرد طٲلب علمن گۄناہن کر مغفرت۔ یا اللہ، میانہِ خدا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن کر گۄناہن مغفرت، سانٮ۪ن بیٚنٮ۪ن باین کر گۄناہن مغفرت، سانٮ۪ن اگر آشناون کر گۄناہن مغفرت۔ یا اللہ، میانہِ خدا، عالمِ اسلام کٮ۪ن لوٗکن کر ہدایت۔ یا اللہ، سارنٕے دھرمن کر ہدایت۔ یا اللہ، دیٖنِ محمد کر روشن، مُلکِ کشمیٖرس کر ہدایت۔ یا اللہ، میانہِ خدا، مُلکہِ یہِ وقتٕکۍ پاسٕنۍ علاقن کر ہدایت۔ یا اللہ، دیٖنِ محمد کر روشن۔ یا اللہ، عرب عجم کر بٮ۪مارن شفا، مُلکِ کشمیٖر کٮ۪ن بٮ۪مارن شفا، ہسپتالن بٮ۪مار تِمن شفا، گرن منٛز بٮ۪مار تِمن شفا، مرد بٮ۪مارن شفا، زنان بٮ۪مارن شفا، موسم بٮ۪مارن شفا، وسیلن میں پایہِ بٔڑ قدرت، وسیلن میں پنٕنۍ رحمت، وسیلن میں پنٕنۍ نوٗر۔ ہم جماعتس کر حفاظت، یتھ جماعتس کر حفاظت، وسیلن میں قرآن مجید، وسیلن میں پنٕنۍ رحمت۔ یا اللہ، پھُٹرِ دادیو نِش بچاو ہم جماعتس سان، پھُٹرِ دادیو نِش بچاو ہم جماعتس سان، مصیبتو نِش بچاو ہم جماعتس سان۔ یا اللہ، مُلکہِ وقتٕے بار، یِم یتھ عالمہِ منٛز بٮ۪مار تِمن شفا، یِم یتھ عالمہِ منٛز بٮ۪مار تِمن شفا، یِم مُلکہِ کشمیٖرس منٛز بٮ۪مار تِمن شفا۔ یا اللہ، میانہِ خدا، وسیلن میں پایہِ بٔڑ قدرت، یِم یتھ دربارس منٛز یِوان تِمن کر حاجت روٲیی۔ میانہِ خدا، یِم بٮ۪مار یِوان تِمن کر شفا، یِم کورِ یِوان تِمن کر رحم، یِم عیال بار تِمن کر رحم، یِمن نہٕ بچہِ تِمن سوز بچہِ، یِم روزگار ژھانڈان تِمن سوز روزگار، یِم تہِ کُنہِ حاجتہِ اورٕ یِن حاجت روا۔ یا اللہ، وسیلن میں پنُن نوٗر۔ یا اللہ، یِم خانقاہن مدد کران تِمن کر دۄن عالمن مدد، یِم بیت المالس مدد کران تِمن کر دۄن عالمن مدد۔ یا اللہ، میانہِ خدا، علم کر روشن، وسیلن میں ماہِ رمضان، یا علم کر روشن، مرد فیلڈس کامیابی، حدیث فیلڈس کامیابی، شیطٲنی دیوار پھُٹراو، حسدٕکۍ دیوار پھُٹراو، وسیلن میں ماہِ رمضان۔ یا اللہ، از تھاو سانہِ روزٕ قبوٗل، از تھاو سٲنۍ افطار کرٕنۍ قبوٗل، از تھاو سٲنۍ سحر کھیٚنۍ قبوٗل، از تھاو سٲنۍ نفل پرٕنۍ قبوٗل، سانہِ تسبیح کرنہِ قبوٗل۔ یا اللہ، وسیلن میں پنُن نوٗر، وسیلن میں قرآن مجید، از تھاو سٲنۍ ترٲویح پرٕنۍ قبوٗل، وسیلن میں قرآن مجید۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ شروع تہنٛدِ ناوٕ سۭتۍ، یُس بوٚڑ مہربان چھُ، رحم کرن وول چھُس، کُن چھُس بے نیاز، ییٚمِس نہ زاو نہ ذات نہ چھُ جوڑ کانٛہہ۔ بیٚیہِ درود سلام فخر الاعظم جناب حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ درود سلام خاندانِ رسول، ازواجِ رسول، تِہنٛدٮ۪ن اہلِ عیالن، درود سلام سون یارن، تِہنٛدٮ۪ن اہلِ عیالن، درود سلام صحابہ کبارن، تِہنٛدٮ۪ن اہلِ عیالن، درود سلام کربلہٕ کٮ۪ن شہید حسین حسین علیہ السلام، سید النساء حضرت فاطمہ، تِہنٛدٮ۪ن اہلِ عیالن، درود سلام حضرت اویس قرنی، 124,000 پیغمبر۔ درود سلام حضرت آدم مومن زنٮ۪ن، مومن مردن، صحابہ کبارن، عالم کٮ۪ن ولی خداین، پیٖر پیٖران، شیخ سید عبدالقادر جیلانی۔ درود سلام سانٮ۪ن ظٲہری باطنی رہبرن، درود سلام کُلِ من تاج محمد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بے شک خداین کوٚر ٹھیٚکِتھ یتھ زمینہِ پٮ۪ٹھ پیغمبر آخر زمان حضرت محمد عربی صلی اللہ علیہ وسلم، یُس اول ریشی آو۔ ریشی گوٚو انعام وول۔ ریشی چھُ پاور دۄن عالمن۔ ریشی چھُ طاقت وول، قوت وول۔ ریشی چھُ آفتاب، یِتھ کٔنۍ دُنیاہس آفتاب کھسان چھُ، اگر نہٕ آفتاب کھسہِ کتہِ؟ ریشی چھُ مخلوقاتس منٛز، انسانو منٛز، ییٚمِس پننِس وجوٗدس منٛز آفتاب درٛاو، دِلچو چشمو، سُہ گوٚو پیغمبر آخر زمان حضرت محمد عربی صلی اللہ علیہ وسلم۔ آو فخر الاعظم حضرت محمد رسول اللہ صلی اللہ علیہ وسلم سٲرسٕے عالم اسلامس آفتاب بٔنِتھ، سارنٕے دھرمن گاش بٔنِتھ۔ یِتھ کٔنۍ اکھ آفتاب گاش چھُ پٮ۪وان سارنٕے دھرمن، ہیٚنٛدٮ۪ن اور مُسلمان، تِتھے کٔنۍ چھُ آفتاب حضرت محمد عربی صلی اللہ علیہ وسلم سارنٕے۔ یِتھے کٔنۍ خدا یژھِن اَسہِ اول ریشی حضرت محمد عربی صلی اللہ علیہ وسلم، دوٚیِم ریشی حضرت اویس قرنی۔ یِم تہِ ریشی کینٛہہ نفری یتھ زمین پٮ۪ٹھ آے، صوفی آے، یِہِنٛدۍ امام ریشیت چھِ، یِمو زمین پٮ۪ٹھ قانوٗن، قرآنٕکۍ قانوٗن کھڑا کٔرۍ، اسلام زندٕ کوٚر، وقتہٕ وقتہٕ یہِ قوم بیدار کوٚر تہٕ لوٗکن ہٕنٛدۍ دِل پھِرِکھ خۄدایَس کُن، لوٗکن ہُنٛد ضمیٖر کوٚرُکھ زِندٕ تہٕ لوٗکھ کٔرِکھ یِم مردٕ ٲسۍ بنیمٕتۍ، تِم بنے زِندٕ۔ زندگی دِژ خۄدایَن اور رسوٗلَن صلی اللہ علیہ وسلم تہنٛدیو ٹاٹھیو یتھ اُمتِ محمدس۔ کۄس زندگی؟ یتھ ونو نہٕ زندگی، یۄس زندگی دُنیا پٮ۪ٹھ نیرُن واپس، اتھ ونو نہٕ زندگی۔ زندگی دِژ تِمو رہبرو، یِم زمین پٮ۪ٹھ آے رہبر بٔنِتھ، یِم ہیٚکِتھ کٔڑ رسول کریم صلی اللہ علیہ وسلم پننہِ دربار اندر۔ صوفیتو ریش کوٚر ولی، اولیاء کرام، یتھ زمین پٮ۪ٹھ لوٗکن ہٕنٛدۍ دِل کٔرِکھ زِندٕ تہٕ روح یِہِنٛدۍ کٔرِکھ زِندٕ۔ یِمن دِژُکھ سُہ علم، ییٚمہِ سۭتۍ نہٕ یِم مردٕ روٗدۍ کینٛہہ، یِم روٗدۍ زِندٕ۔ یعنی کہِ یِمن دِژٕن سۄ زندگی، ییٚتہِ نہٕ مرنُے زانٛہہ چھُ۔ یِمن دِژٕن سُہ علم، ییٚمہِ سۭتۍ یِمن دِلچن چشمن گاش آو۔ یِمن دِتُکھ سُہ علم، ییٚتٮ۪تھ جہنمٕے ماتحت روٗد۔ یِمن دِتُن سُہ علم، یِمو 18,000 عالم سٲل کوٚر، یِمو دیٖدن دیٖدار کوٚر، ریٖشت۔ یِمن ہر طرف خۄداے سُنٛد جلوٕ چھُ اَتھِ یِوان، دۄچھِنۍ تہِ تہٕ کھووُر۔ پرٛٮ۪تھ رنٛگہٕ چھُ مومنس ریٖشس جلوے خۄدا، جلوے رسول صلی اللہ علیہ وسلم۔ شیٚیو طرفو تٔسۍ یوت وٕچھان۔ سُہ علم آو عطا کرنہٕ از جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس سیٖنہٕ بہ سیٖنہٕ ووت از جناب محمد عربی، ریٖشو صوفیو دٔسۍ۔ فیض یاب گٔے یار صحابہ کبار اہل بیت اور تِم ٹٲٹھۍ یِم خۄدایَن ٹھیٚکِتھ کٔڑۍ، تِم گٔے ریٖشِتھ رسول۔ خۄدایَن یوٚژھ اَسہِ، خۄداے سٕنٛدۍ رسوٗلَن یوٚژھ اَسہِ، یۄس زَن حضرت آدم پٮ۪ٹھ مومِن زَنیو، مومِن مردو یوٚژھ اَسہِ۔ تہٕ ییٚمہِ ژورو یارو صحابہ کبار اہل بیتو سۭتۍ مثال حضرت فاطمہ یوٚژھ اَسہِ، پنٕنۍ رہبرن یوٚژھ اَسہِ، سٲنۍ سیٖنہٕ بٔرِکھ تَمہِ علمہٕ سۭتۍ، یُس ٹھیٚکِتھ خۄدایَن ٹھوٚک یَتھ زٔمیٖنہِ اَندَر سُہ علم۔ یِم علم چار ضرب ذِکرِ الفاظ اجمل، تِم مقام یَتھ اَندَر مقام محمود خۄدایَن تہٕ رسوٗلَن صلی اللہ علیہ وسلم یِمَن ریٖشَن عطا کوٚر تہٕ ییٚمہِ سۭتۍ اُمت زِندٕ گٔے۔ تہٕ زندگی گٔے یِہوٚے، ییٚمِس کورِ ہُنٛد روح زِندٕ گوٚو، ییٚمہِ سُنٛد دِل خۄدایَس کُن لوٚگ تہٕ ذِکرِ حقَس کُن لوٚگ۔ زندگی گٔے یِہوٚے، یُس مرد ذِکرِ حقَس کُن لوٚگ، یۄس کوٗر ذِکرِ حقَس کُن لوٚگ۔ سورہ مزمل آیت نمبر 8، یِیِو تنہٲیی کُن یا رسول اللہ صلی اللہ علیہ وسلم، روو تٔمِس کُنہِ تہِ حصس منٛز مال ترٛٲوِتھ، عیال کٔرِتھ، کٔرِو میون یاد۔ یہِ تنہٲیی یِمن خۄدایَن بخش۔ تہٕ پتہٕ ژاے یِم زَنہِ مرد اَتھ تنہٲیی منٛز تہٕ سوٚرُکھ کلمہ حق لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ خۄدایَس ورٲے چھُنہٕ کانٛہہ معبوٗد، حضرت محمد چھُ رسول۔ تِم روٗدۍ زِندٕ۔ تَوَے فرموو حدیث بخاری جناب محمد عربی صلی اللہ علیہ وسلم، ییٚمِس دِلٕچ ذِکر آسہِ سُہ چھُ زِندٕ، ییٚمِس نہٕ دِلٕچ ذِکر آسہِ سُہ چھُ مۄردٕ۔ مۄردٕ لوٗکھ ہٮ۪کَن نہٕ زِندَس وٕچھِتھ۔ یُس پٔزۍ پٲٹھۍ خۄدایَن پننہِ نوٗرٕ سۭتۍ کوٚر، پننہِ رحمتہٕ سۭتۍ کوٚر مومِن، یِمن خۄدایَن گاش عطا کوٚر، تِمن پچھانن نہٕ مۄردٕ لوٗکھ۔ زِندٕ لوٗکس پچھانہِ زِندَے، یعنی کہِ مومنس پچھانہِ مومنٕے۔ منافق ہٮ۪کن نہٕ پچھٲنِتھ۔ مۄردٕ لوٗکھ ہٮ۪کن نہٕ پچھٲنِتھ مومنس۔ مومن سٕنٛز ذات چھِ خۄداے سٕنٛز رسول سٕنٛز ذات۔ کیٛازِ یِم چھِ خۄدایَن پننہِ علم سۭتۍ منور کٔرمٕتۍ آسان۔ یہِ چھِ رازِ الہی، یتھ اُمتس ٹھیٚکِتھ خۄدایَن کوٚر منور حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ چٲنۍ اُمت ترٛاوَن بہٕ پتھ، یُس اُمتی آسہِ۔ چون اُمتی ترٛاوَن نہٕ پتھر، یُس اُمتی آسہِ۔ چون داغدار ترٛاوَن نہٕ پتھر، یُس اُمتی آسہِ۔ أمِس کَرٕ بہٕ عطا سۄ رحمت، سُہ عزت، سُہ گاش، ییٚمہِ سۭتۍ یہِ دُنیا پٮ۪ٹھَے حٲصِل کَرِ خۄدا و رسوٗلَس۔ یہِ دیُت اَسہِ خۄدایَن بٔڑ مِنت۔ یہِ صدقہٕ دیُتُن یَتھ ٲخٕر زمانَس منٛز پنٛنٮ۪ن ٹاٹھٮ۪ن ہُنٛد، پنٛنٮ۪ن محبوٗبَن ہُنٛد، تہٕ أسۍ گٔے اَتھ دِلہٕ کِس رازَس محرم۔ یتھ غوث پاک ونان، ییٚلہِ کلمہٕ پرکھ شیطان بنہِ لاگر، ییٚلہِ کلمہٕ ژےٚ دِلس منٛز اُتری، ژےٚ گژھِ خۄداے سُنٛد قرب حٲصِل۔ یہِ کوٚر خۄداین اَسہِ بٔڑ رحمت عطا۔ مےٚ چھُ سوال، یہِ مُسلمان کس ونو تہٕ منافق کس ونو؟ مومن کس ونو تہٕ منافق کس ونو؟ کیٛازِ یِم چھِ دۄشوے، اللهم اغفر لكافة وللمؤمنين وللمؤمنات وللمسلمين وللمسلمات۔ مومن تہٕ مومن زنہِ، مُسلمان تہٕ مُسلمان زنہِ، زٕ حصہٕ گٔے۔ اکھ گوٚو تِم یِم مومن زنہِ آسن، یِم مُسلمان زنہِ آسن، مُسلمان مرد، مومن مرد، تِمن ہٮ۪کن نہٕ مۄردٕ لوٗکھ پہچٲنِتھ، یِم مومٕتۍ آسن۔ تِمن پٹھانن زِندٕ لوٗکھ۔ تہٕ تِمن مُنافِقس تٔمِس گژھِ فرق۔ یُس یہِ مُنافِق معنی چھُ، یہِ مُنافِق کمن پیوٚو ناو، تھوڑا کرٕ بہٕ یہِ واضح۔ یہِ چھُ وٕنکیٚس رحمتُک رٮ۪تھ، یہِ چھُ عزتُک رٮ۪تھ، یہِ چھُ تاجدٲری ہُنٛد رٮ۪تھ وٕنکیٚس۔ یُس یہِ رٮ۪تھ ماہِ رمضان آو، سورہ بقرہ 163 روزٕ چھُ فرض مُسلمانس پٮ۪ٹھ، یِتھ کٔنۍ باقٕے لوٗکن پٮ۪ٹھ آسہِ۔ صرف چھِ تِمنٕے یِمن عذر آسہِ، یِم سفرس منٛز آسن، تِمن چھےٚ مۄہلت توٚتتھ تام، یوٚت کال یِم ٹھیٖک گژھن، یِم ہٮ۪کن پتہٕ روزٕ پٔرِتھ۔ صرف سوال چھُ، یہِ چھُ عزتُک رٮ۪تھ، یہِ رحمتُک رٮ۪تھ، اما مُنافِق کمن پیوٚو ناو تہٕ مُسلمان کمن پیوٚو ناو؟ تہٕ قرآن شریف گواہ۔ بہٕ کرٕ یِہوٚے کِتاب یۄس نٲزِل گٔے بر ذاتِ محمد رسول اللہ، یُس قرآن بہٕ واضح چھُس لوٗکن تام کران تہٕ کرُن تہِ چھُم۔ سون شاہ گژھِ ہم جماعت سان نیرُن یِہوٚے قرآن پران پران، حدیث پران پران۔ ریشین تہٕ صوفین طریٖقن کٔر مےٚ اَمی قرآن نِش نٮ۪بر۔ تہٕ مےٚ چھُ مقصد یۄس کِتاب بلا شک چھِ، یۄس نٲزِل گٔے بر ذاتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ یہِ کَتھ، یِہوٚے قرآن چھُ فرق کران، مُنافِق کم گٔے تہٕ مُسلمان کم گٔے، یعنی کہِ مُنافِق کم گٔے تہٕ پٔزیٲرۍ کم گٔے، مومِن کم گٔے تہٕ مُنافِق کم گٔے۔ حق کیٛاہ گوٚو تہٕ بٲطِل کیٛاہ گوٚو، یہِ کَرٕ تھوڑا واضح۔ یہِ چھُ رحمتُک رٮ۪تھ، یِہوٚے کِتاب کَرو تِلاوت۔ اہم کے سورہ۔ قرآن شریف چھُ واضح۔ سورہ صاد، آیت نمبر 192، 193، 194۔ قرآن گوٚو نٲزِل، روح الامینن کوٚر دٲخل از سینہ مبارک حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یعنی کہ دل مبارک، کہ یا رسول اللہ، تُہۍ کٔرِو لوٗکن منٛز خوف بیان، وجر بیان۔ یُس قرآن تہِ چھُ سورہ قیامت آیت نمبر 17، مےٚ کوٚر قرآن محفوظ از آیہِ محمد صلی اللہ علیہ وسلم، بیٚیہِ پرنہٕ مہدی زبان۔ أتھۍ منٛز گوٚو سورہ آل عمران 164مہِ آیہِ منٛز، مےٚ تھٲو مِنت مومنن پٮ۪ٹھ، یِمن پٮ۪ٹھ سوٗز مےٚ حضرت محمد عربی صلی اللہ علیہ وسلم۔ یُس یِمن قرآن چہِ آیتہٕ ہیٚچھنایہِ، یُس یِمن پاک کرِ، یُس یِمن حکمت ہاوِ۔ اَسہِ چھُ وٕچھُن یہِ آیت ہیٚچھناوُن کیٛاہ گٔے۔ آیت ہیٚچھناوُن، آیت چھِ نماز، آیت چھِ روزٕ، آیت چھِ زکوٰۃ، آیت چھِ حرامس حلالس فرق۔ آیت چھُ سُہ قرآن، ییٚمۍ نماز ترٛٲو، کوٚر آیتس اِنکار، یہِ بنیو مُنافِق۔ روزٕ ترٛایہِ، أمۍ ترٛٲو آیتس اِنکار، یہِ بنیو مُنافِق۔ زکوٰۃ کھیٚیَن، أمۍ کوٚر آیتس اِنکار، یہِ بنیو مُنافِق۔ سوٗد کھیوٚن، بچہِ کٔرِن بنٛد، کوٗر کٔڑٕن ننٛگے، سورہ نوٗر ترٛوو کورِ، لٔڑی زَو ترٛوو پردے، بے حیے بنے، بنے مُنافِق۔ یِمو یِمن آیتن پٮ۪ٹھ عمل کٔر، نماز پٔرٕکھ، روزٕ تھوٚوُکھ، زکوٰۃ دِژ، حرامس حلال کٔرٕکھ فرق، پردٕ کھولُکھ کورٮ۪ن، پوٚژھ تہٕ حرام ترٛووُکھ، سوٗد ترٛووُکھ، تِم بنے حلال۔ تہٕ بے شک یہِ مُسلمان آسُن کیٛاہ گژھِ؟ یہِ چھُ قرآنٕے اَسہِ فٲصلہٕ دِوان۔ شیطان کس پیوٚو ناو تہٕ مُنافِق کس پیوٚو ناو تہٕ مومِن کس پیوٚو ناو۔ تہٕ یہِ چھُ غور فِکر کرُن۔ بہٕ چھُس سارنٕے مُسلمانن غور فِکر سان ونان۔ قرآن شریف چھُ وٲحد کتاب، سورہ جمعہ آیت نمبر 2۔ بہٕ چھُس سُہ خدا ییٚمۍ تۄہہِ کُن اُمی سوٗز، یعنی کہِ حضرت محمد عربی صلی اللہ علیہ وسلم، یُس تۄہہِ قرآن چہِ آیت ہیٚچھنایو، یُس تۄہہِ پاک کریو تُہُنٛد دِل، یُس تۄہہِ حکمت ہایو۔ آیت ہیٚچھناوُن گٔے قرآن کٮ۪ن قونوٗنن پٮ۪ٹھ عمل کرُن۔ پاک گوٚو یِمن دِلن منٛز ذِکرِ حق وسہِ، تِمے دِل بنن پاک۔ یتھ دِلس منٛز کلمہٕ سرنہٕ یی، سُے بنہِ پاک۔ یتھ دِلس رہبر پیٚیہِ، سُے بنہِ پاک۔ یتھ دِلس رہبرن سِرِ حق بوو، سُے بنہِ پاک۔ تہٕ بے شک حکمت گٔے سۄے، یُس حکمت ہاوٕنۍ گٔے۔ اگر کانٛہہ کوٗر ننٛگے پکان آسہِ، کانٛہہ کوٗر آسہِ نارس کُن لمان، کانٛہہ کوٗر آسہِ غلطس کُن لمان، یہِ أنِوُن أمِس ہٲیِو راہِ راستٕچ وتھ۔ حکمت گٔے، کانٛہہ انسان چھُ ڈوٚلمُت وتہِ نِش، مرد یا زٔنۍ، یہِ چھُ لوٚگمُت حرامس کُن، حلال بجایے یہِ أنِوُن واپس تہٕ لٲگِن حلالس کُن، یہِ مَرِ حلال، یہِ بنہِ پاک۔ حکمت معنی چھُ یِہوٚے۔ أمِس منٛز کٔرِو سۄ حکمت، کٔرِو بچاو۔ اگر یہِ ڈوٚلمُت چھُ، یہِ چھُ دزان نار، یۄس زٔنۍ پردٕ ترٛٲوِتھ درٛاے، کوٗر پردٕ ترٛٲوِتھ درٛاے، یُس مُسلمانن حرام حٲدثہٕ پیوٚو، قرآنٕکۍ قونوٗن ٹھُکرٲوِن زنہِ یا مردن، یہِ بنیو سیوٚد، یعنی کہِ یہِ گوٚو جہنمی بٔنِتھ۔ أمِس ہیٚکہِ نہٕ کٕہٕنۍ تہِ سُفٲرِش قیامت دۄہ گٔژھِتھ۔ کیٛازِ أمۍ چھُ قرآن مجید ترٛوومُت، أمۍ چھُ اِنکار کوٚرمُت حضرت محمد عربی سُنٛد۔ ییٚمۍ قرآن حدیث اِنکار کوٚر، تَتھ وَتہِ پٮ۪ٹھ پوٚک نہٕ کِہیٖنۍ۔ تہٕ بے شک یِمنٕے مُتعلق فرمووُکھ، یِمن کٔرِو حکمت، حکمت کٔرِو، یِم أنِو واپس، یِم أنِو سیٚزِ وَتہِ کُن، یِمن ہٲیِو راہِ راستٕچ وَتھ، یِمن تٲرِو فِکرِ خۄدا کیٛاہ گوٚو تہٕ نبی کیٛاہ اوس۔ اَمی خٲطرٕ آو حضرت محمد عربی صلی اللہ علیہ وسلم زٔمیٖن پٮ۪ٹھ۔ جہالت دوٗر کرنہٕ خٲطرٕ، بے حیٲیی دوٗر کرنہٕ خٲطرٕ، حیوانن تہٕ اِنسانن فرق کرنہٕ خٲطرٕ، سُہ کرِ صرف قرآن۔ بیٚیہِ یُس قرآنٕے چھُ بنان رہبر، ییٚلہِ رہبر پٮ۪وان چھُ، زٔمیٖن چھُ آباد گژھان۔ یِتھ کٔنۍ اَتہِ زٔمیٖندار کُلۍ باغس وُیہِ، پتہٕ چھُ اَتھ فصل پٮ۪وان۔ بیول وَیہِ زٔمیٖنَس، اَتھ چھُ فصل نیران۔ یِتھَے کٔنۍ چھُ اَکھ رہبر پٮ۪وان، یہِ چھُ أمۍ سٕنٛز زندگی دِوان۔ یہِ چھُ مۄردٕ، یہِ چھُ واپس گژھان، یہِ چھُ زِندٕ روزان، یہِ چھُنہٕ مۄردٕ روزان کینٛہہ۔ یہِ چھُ میون مقصد یَتھ زٔمیٖنہِ اندر۔ یُس یَتھ زٔمیٖنہِ اندر قرآن مجید نٲزِل گوٚو، برذاتِ محمد رسول اللہ صلی اللہ علیہ وسلم، برذاتِ رسول کریم صلی اللہ علیہ وسلم۔ قرآن سورہ صاد آیت نمبر 29۔ مےٚ سوٗز تۄہہِ پٮ۪ٹھ کِتاب، اَتھ پٮ۪ٹھ کٔرِو غور فِکر، عقلہِ وٲلۍ چھِ اَمِچ نصیحت ہٮ۪وان۔ عقلہِ والٮ۪ن ہٕنٛدِ خٲطرٕ چھُ یہِ مُنافِق کَس پیوٚو ناو تہٕ مُسلمان کَس پیوٚو ناو۔ سورہ شریف گوٚو نٲزِل برذاتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو نٲزِل سورہ منافقون، یِم سٲری وَنان چھِ، کیٛازِ آز چھُ ماہِ رمضان، بہٕ کَرٕ واضح۔ أڑۍ لوٗکھ چھِ، یہِ ہسا ٲسۍ تَمہِ وقتہٕ مُنافِق، رسول کریم صلی اللہ علیہ وسلم اَتھ پٮ۪ٹھ گوٚو سورہ شریف نٲزِل۔ تہٕ بہٕ چھُس تِمن لوٗکن وَنان، اَسہِ چھُ وُچھُن، اگر تِمن مُنافِقن پٮ۪ٹھ سورہ نٲزِل گوٚو، سورہ منافقون، یِم چھِ آیتہٕ 10۔ اگر یہِ نٲزِل گوٚو، کَتھ پٮ۪ٹھ گوٚو یہِ نٲزِل؟ مُنافِق کَس پیوٚو ناو؟ کیٛاہ یہِ مُسلمان چھا تَمہِ مُنافِقہٕ نِش پاک؟ یہِ چھا تِمو لوٗکو نِش الگ، کہِ چھِ تِمنٕے سۭتۍ لوٗکن سۭتۍ رَلان؟ وارٕ کٔرۍزیو غور۔ اگر یہِ سورہ شریف نٲزِل گوٚو تَمہِ وقتہٕ مُنافِقن پٮ۪ٹھ، یِم عام لوٗکھ وٕنکیٚس تۄہہِ نفس پرست ڈالان چھِ، ہے، یہِ ہسا گوٚو پتھ کال کٮ۪ن تِمن لوٗکن پٮ۪ٹھ نٲزِل، یِم رسول کریمس منافقت ٲسۍ کران۔ صرف اَسہِ چھُ وٕچھُن، أسۍ چھا تِمو منافقتو سۭتۍ الگ، کِنہٕ أسۍ چھِ تِمنٕے سۭتۍ رلان؟ تہٕ تِمن کتھ پٮ۪ٹھ پیوٚو ناو یہِ منافق؟ کہِ تِم أزکہِ لوٗکھ ما تہِ کران، یہِ تِم منافق کران ٲسۍ؟ سورہ چھُ منافقن پٮ۪ٹھ۔ یِم منافق پٔتِم ٲسۍتن یا برٛونٛہِم ٲسۍتن، یا یتھ اُمتس منٛز یا اُمتہٕ نٮ۪بر ٲسۍتن، یہِ چھُ ییٚتہِ پٮ۪ٹھ 1400 ؤرین، ٲخری پیغمبر چھِ نمبر 3، 1880 نبوت یہِ نہٕ کینٛہہ۔ صرف یہِ بشارت، رسول کریم صلی اللہ علیہ وسلم قیادت چلاوان قیامت کِس صُبحس تام۔ بشارت چھِ قٲیِم۔ گوٚو، اَسہِ چھُ وٕچھُن، یہِ سورہ چھُ قیامت صُبحس تام لاگو۔ یہِ قرآن چھُ سُے ٲخری دۄہس تام، یُس اَتھ قرآنس دوٚیِم کتھ کرِ، یتھ قیامت کِس دۄہس تام، سُہ چھُ شیطان۔ یہِ چھِ ٲخری کِتاب۔ یہِ چھُ اکھ سورہ تہِ گوٚو یِہوٚے۔ سورہ منافقون، یہِ چھُ ٲخری دۄہس تام لاگو، یہِ منافق کم چھِ تہٕ مومن کم چھِ۔ سورہ منافقون آیت نمبر 1۔ سورہ منافقون آیت نمبر 1۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم منافق چھِ یِوان چٲنِس دربارس منٛز، یِم چھِ دپان، أسۍ چھِ گوٲہی دِوان، ژٕ چھُکھ خۄداے سُنٛد رسول۔ مےٚ چھُ معلوم ژٕ چھُکھ خۄداے سُنٛد رسول۔ صرف بہٕ چھُس تۄہہِ وَنان، یِم منافق چھِ وَنان اَپُز۔ اما یہِ کمن ووٚنُن؟ یِم دربار کم آے؟ اَسہِ چھُ گۄڈٕنیُکُے سوال یِہوٚے۔ اما منافق کس ونو؟ منافق ٲسۍ تمہِ وقتہٕ دربارِ رسول صلی اللہ علیہ وسلم یِوان، قرآن ٲسۍ بوزان، کلامِ خدا ٲسۍ بوزان، نیٚبرٕ کنہِ ٲسۍ دپان، نعوذ باللہ، یہِ چھُنہٕ صحیح کِہیٖنۍ۔ نیٚبرٕ کنہِ ٲسۍ اتھ آیتس دوٚیِم کتھ کران، پنٕنۍ دلیٖل ٲسۍ ونان، پننہِ رایہِ ٲسۍ اتھ کلامس دِوان۔ تہٕ أتھۍ پٮ۪ٹھ گوٚو یہِ سورہ شریف نٲزِل۔ تہٕ یِہوٚے دلیٖل وٕنکیٚس، یۄس وٕنکیٚس یتھ راے پنٕنۍ چھِ چلان یتھ اُمتس اندر۔ یِم وٕنکیٚس خۄدایس دپان چھِ، خۄدا مانان شرکہٕ نِش پاک، بیٚیہِ چھِ مانان پیغمبر آخر زمان حضرت محمد عربی۔ قرآن گوٚو کلامِ خدا، حدیث گوٚو کلامِ رسول خدا صٲب۔ أسۍ ہسا چھِ مانان۔ وۄنۍ یِم چھِ مانان، آلو چھِ دِوان، صرف منافقو کھۄتہٕ بدتر۔ تَمہِ پتہٕ چھِ أتھۍ کلامِ خدایس دوٚیِم کتھ کران، تَمہِ پتہٕ چھِ اَتھ حدیثس دوٚیِم کتھ کران۔ وٕنکیٚس چھِ قرآن پٔرِتھ تِمے لوٗکھ، یِتھ کٔنۍ تَمہِ وقتہٕ ٲسۍ کلام بوزان، پتہٕ ٲسۍ تَتھ دوٚیِم کتھ کران۔ یِتھَے کٔنۍ چھُ قرآنِ مجیدس وٕنکیٚس دوٚیِم کتھ گژھان۔ یِتھَے چھُ حدیثس دوٚیِم کتھ گژھان، کیٛازِ یہِ چھُ ماہِ رمضان، یتھ منٛز گوٚو قرآنِ مجید نٲزِل۔ لیلۃ القدر۔ یہِ قرآنِ شریف اگر نٲزِل گوٚو منافقن فرق کرنہٕ خٲطرٕ، حقس تہٕ باطلس فرق کرنہٕ خٲطرٕ، کُس اکھ چھُ حق کران یہِ حقس پٮ۪ٹھ تہٕ کُس چھُ باطل، یہِ وٕچھو أسۍ۔ یِمن یہِ قرآن پالُن پیوٚو، تِمے زانن قرآنٕچ قدر۔ تہٕ توے سورہ منافقون آیت نمبر 1، یا رسول، یِم منافق چٲنِس دربارس منٛز چھِ یِوان، یِم چھِ دپان، أسۍ حض چھِ گوٲہی دِوان، ژٕ چھُکھ خۄداے سُنٛد رسول صلی اللہ علیہ وسلم۔ یا رسول، مےٚ چھُ معلوم، ژٕ چھُکھ خۄداے سُنٛد، بہٕ چھُسے ونان، یِم منافق چھِ ونان اَپُز۔ اما خۄدا چھُ یِہنٛدٮ۪ن دِلن پٮ۪ٹھ نظر۔ یِم منافق ٲسۍ یِتھ کٔنۍ أزیُک کلامِ خۄدا چھِ پران، أسۍ ہسا چھِ خۄدا مانان، شرکہٕ نِش پاک، أسۍ ہسا چھِ خۄدایس یہِ بندے خۄدا، أسۍ چھِ مُسلمان۔ حدیث قرآن پالان، یپٲرۍ چھِ قرآنس دوٚیِم کتھ کران۔ یپٲرۍ چھُ سوٗد تہِ کھٮ۪وان، حرام تہِ کھٮ۪وان، نٮ۪ماز تہِ ترک، کورِ تہِ ننٛگٕے۔ یپٲرۍ حدیثس تہِ انکار۔ منافقن ہٕنٛز ذات نَیے گٔے۔ آیت نمبر 2، ییٚتٮ۪تھ رۄب فرماوان، یِمو چھِ یِمو منافقو پنٕنۍ قسم بنٲومٕتۍ سِپر پنُن مال جان بچاونہٕ خٲطرٕ۔ بیٚیہِ چھِ یِم لوٗکن وتہِ نِش ڈالان۔ یہِ وٕچھِو تُہۍ، قرآن چھُ عربی پٲٹھۍ ووتمُت، اَمیُک معنی وٕچھِو تُہۍ کیٛاہ چھُ، ڈائریکٹ معنی۔ گوٚو، اگر یِم منافق اَپُز قسم تہٕ سِپر چھِ بناوان، یِم قسم اَپُز پنُن مال جان بچاونہٕ خٲطرٕ، پنٕنۍ قسم سِپر بنٲوِتھ پنُن مال جان بچاونہٕ خٲطرٕ چھِ اَپُز وَنان، لوٗکن چھِ وَتہِ نِش ڈالان۔ یہِ کُس چھُ؟ وٕنکیٚس چھِ سٲری نفس پرست بنیمٕتۍ۔ تَمہِ وقتہٕ ٲسۍ یِتھَے کٔنۍ یِم مال جان بچاونہٕ خٲطرٕ کران، نفس پرستی کران۔ تُہۍ وٕچھِو وٕنکیٚس ما چھِ یَتھ اُمتس منٛز تِم، یِم منافقن پٮ۪ٹھ چھِ یہِ سورُے چھُ وٕنکیٚس چلان۔ وٕنکیٚس چھِ نفسہٕ خٲطرٕ آیتہٕ ترٛاوان۔ سوٗدس دیُتُکھ فتوا، سورہ بقرہ ذات کُن چھِ یِم سوٗدس دیُتُکھ فتوا۔ سوٗد کھٮ۪نہٕ خٲطرٕ گوٚو یِمو کوٚر مال بچاونٕچ کوٗشِش۔ کُس تہٕ حرام کھٮ۪نہٕ خٲطرٕ چھِ آیتہٕ ڈالان، کُس تہٕ حرام کھٮ۪نہٕ خٲطرٕ چھِ حدیث ڈالان۔ پنٕنۍ فتوا چھِ قرآنس دِوان پنُن مال بچاونہٕ خٲطرٕ۔ ییٚتٮ۪تھ حرامس وَتھ نیرِ، تِمے حدیث چھِ وَنان۔ کُنہِ جایہِ چھُنہٕ پرہیزگٲری ہُنٛد، یعنی کہِ کَتھ باونہٕ یِوان۔ کُنہِ مسجدِ منٛز نہٕ، کُنہِ دربارس منٛز نہٕ، تَتہِ چھِ صرف کڑان وَتہٕ حرامس۔ نفس پرست چھِ پانہٕ تہِ تہٕ لوٗکن تہِ بناوان۔ تِہُنٛد حسبِ نقص آسہِ رسوٲیی۔ یِمو چھِ پنٕنۍ قسم سِپر بنٲومٕتۍ مال جان بچاونہٕ خٲطرٕ۔ یِم چھِ پنُن جان عزت ژھانڈان دُنیاہُک۔ یِم چھِ سلام ژھانڈان دُنیہٕچ۔ یِم چھِ خۄددٲری ژھانڈان دُنیہٕچ۔ یِم چھِ امیٖری ژھانڈان دُنیہٕچ۔ أمیٖر گژھِ آسُن نبی رحمتس نِش آسُن۔ عزت گژھِ آسُن رسوٗلِ کریٖمس نِش۔ سلامہِ گژھِ دیُن جواب محمد عربی سُنٛد۔ اگر تٔمۍ صُبحس اِنکار کوٚرُے قیامتُک دۄہ، کانٛہہ اکھا ہیٚکہِ نہٕ بچٲوِتھ، جہنم تہِ رٹہِ۔ وٕنکیٚس چھِ صرف ممبرن رٲچھ، وٕنکیٚس چھِ دولتس رٲچھ، وٕنکیٚس چھُنہٕ کُنہِ مسجدِ منٛز یہِ قرآن واضح گژھان تہٕ کٲنٛسہِ اِنسانس ترٛاوناوان حرام، کٲنٛسہِ کورِ کھالان پردٕ، کانٛہہ مرد تہٕ زٔنۍ لگے عبادتس کُن، تہِ چھُنہٕ کُنہِ جایہِ کرنہٕ یِوان۔ کیٛازِ قرآن اوس خوف، قرآن ٲس اکھ نصیحت تہٕ وَتھ۔ یہِ اوس کلامِ خۄدا، کانٛہہ کٲنٛسہِ ہُنٛد وَنان کلامِ خۄدا، کلامِ خۄدا چھُ کیٛاہ کٔرِو تہٕ کیٛاہ ترٛٲیِو۔ کلام اوس یی، کورِ کھٲلِو پردٕ، کلام اوس حرامس حلالس کٔرِو فرق، نٮ۪ماز تھٲیِو، روزٕ تھٲیِو، زکوٰۃ دِیِو، سُہ ترٛوو ساروٕے۔ ییٚلہِ نہٕ یِم منافق تیٚلہِ کم چھِ؟ قسم چھِ کران پٔزۍ پٲٹھۍ أکِس حرام کھٮ۪نہٕ خٲطرٕ۔ قرآن اوس زٔمیٖن پٮ۪ٹھ لاگو کرُن، منافقی ٲس دوٗر کرٕنۍ، مومن تہٕ منافقن ٲس فرق کرٕنۍ، بلکہِ سوٗدس دیُتُکھ فتوا، بچہِ بنٛد کرنس دیُتُکھ فتوا، کوٗر ننگے پکنس دیُتُکھ فتوا، بے حیٲیی دیُتُکھ فتوا۔ ییٚلہِ نہٕ یِم منافق تیٚلہِ کم چھِ؟ بہٕ چھُس قرآن تۄہہِ نِش واضح کران۔ یتھ جماعتس، یۄس اہلِ بیت جماعت چھِ، بیعت چھِ رسوٗلِ کریٖم سٕنٛز، ییٚمیُک سربراہ چھُ محمد عربی سُنٛد، ییٚمیُک سربراہ چھِ مومن، اہلِ بیت سید النساء حضرت فاطمہ، شاہی ولایت، سٲری ٹٲٹھۍ، ییٚمِکۍ سربراہ چھِ علم اکٲے بس رسوٗلِ خۄداے سٕنٛز۔ سۄے علم چھِ پکناوٕنۍ وقتہٕ کٮ۪ن علم بردار۔ پٮ۪ٹھ چھِ سٲری تھوٚد وۄتھان۔ صرف ییٚمہِ وِزِ پانہٕ چھُ قرآنس نعوذ باللہ تاش ناش کوٚرمُت، اَتھ چھِنہٕ سَزٲنی أسۍ کیٛاہ چھِ کران۔ وٕنکیٚس وٕچھِو تُہۍ حالات کیٛاہ چھِ۔ ممبرن چھِ رٲچھ۔ رۄپیہِ زیننہٕ خٲطرٕ چھِ ممبرن رٲچھ، قٲری تہٕ لَے چھےٚ وٕنکیٚس یِوان کرنہٕ یَتھ ماہِ رمضانَس منٛز۔ صرف یہِ چھَنہٕ پَیی، یُس تُہۍ قرآن پران چھِو، أڑۍ چھِ دَپان، أسۍ حظ چھِ 30 سپارٕ قرآن پران، یعنی کہِ آز ترٲوِمٕژ منٛز۔ صرف 30 سپارن پٔرِتھ کیٛاہ اثر روٗد، اگر یہِ سوٗد کھٮ۪وان آسہِ، اگر یہِ بچہِ فنٛد کٔرِتھ آسہِ، اگر یہِ کوٗر ننٛگے آسہِ، اگر یہِ مالس رٲچھ آسہِ، أہنٛز کوٗر آسہِ یعنی کہِ ننٛگے پکان، أہنٛز زنان آسہِ ننٛگے پکان، سورہ نور ترٲوِتھ، أہنٛدِس گرس منٛز آسہِ نہٕ ذِکرِ حق، أہنٛدِس گرس منٛز آسہِ نہٕ خۄداے سُنٛد حق، تہٕ یہِ کُس قرآن پرِ؟ مےٚ چھُ یِہوٚے آز کلامِ خۄدا کرُن واضح، یہِ چھُ سُے رٮ۪تھ۔ کلامِ خۄدا چھُس واضح کران۔ اگر یہِ کلامِ خۄدا نٲزِل گوٚو، یہِ گوٚو لوٗکن حرامس حلالس فرق کرنہٕ خٲطرٕ۔ یہِ گوٚو جہل دوٗر کرنہٕ خٲطرٕ گوٚو قرآن نٲزِل۔ یہِ گوٚو بے حیٲیی دوٗر کرنہٕ خٲطرٕ نٲزِل۔ یہِ گوٚو اِنسانیت زِندٕ کرنہٕ خٲطرٕ نٲزِل۔ یہِ گوٚو حقس تہٕ بٲطلس فرق کرنہٕ خٲطرٕ نٲزِل۔ یہِ گوٚو مومنن تہٕ منافقن فرق کرنہٕ خٲطرٕ نٲزِل۔ اما یہِ قرآن کس نِش چھُ؟ یہِ چھا تِمن نِش تُہۍ یِمن لَے تہٕ قٲری کران، یپٲرۍ آسان قرآنس دوٚیِم کتھ کران، یپٲرۍ آسان سوٗد تہٕ حرام کھٮ۪وان؟ کیٛاہ یہِ چھا تِمن نِش یہِ قرآن یِمو سوٗدس فتوا دیُت، بچہِ بنٛد کرنس فتوا دیُت، حرامس فتوا دیُت؟ یہِ چھا تِمن نِش یہِ قرآن؟ امہِ قرآن خٲطرٕ دیُت صاحبیو، یارو، اہلِ بیتو جان۔ قرآن چھُنہٕ نعوذ باللہ فتنہٕ آمُت زٔمیٖن پٮ۪ٹھ۔ کلامِ خۄدا چھُ خۄداے سُنٛد کلام۔ خۄداے تہِ کوٚر بٹہٕ تہِ پٲدٕ، سِکھ تہِ پٲدٕ، سٲری دھرم پٲدٕ، مُسلمان پٲدٕ۔ کلامِ خۄدا آسہِ سارنٕے پٮ۪ٹھ رحمت۔ کلامِ خۄدا چھُ سارنٕے پٮ۪ٹھ تاج۔ کلامِ خۄدا چھُ سارنٕے جہنم تل بچاوان، جنتس کُن نِوان۔ یہِ چھُ وٕچھُن وٕنکیٚس کیٛاہ حالات چھِ۔ کلامِ خۄدا چھُنہٕ الگ کڑان کٲنٛسہِ۔ کلامِ خۄدا چھُنہٕ الگ، دھرم کٔرۍ سٲری خۄدایَن پٲدٕ۔ بٹہٕ تہِ سِکھ، کلامِ خۄدایَس نِش چھُ سُے الگ یُس کلامِ خۄدایَس بُتھ کُن۔ ییٚمۍ پنُن مال تہٕ دولت بچاونہٕ خٲطرٕ مسجد رٔچھ، ییٚمۍ قرآن گرس منٛز تھوٚو، پٮ۪ٹھٕ تھٲونس دٔج، تمہِ پتہٕ چھُ صُبحٲے تِلاوت کران، یپٲرۍ چھَس کوٗر ننٛگے سورہ نور ترٲوِتھ، یپٲرۍ چھُ بچہِ بنٛد، یپٲرۍ چھُ سوٗد کھٮ۪وان، یپٲرۍ چھُ حرام کھٮ۪وان، یپٲرۍ چھُ قرآنس دوٚیِم کتھ کران، نماز تہِ ترک، روزٕ تہِ ترک۔ وٕنکیٚس چھُ ماہِ رمضان، عزتُک رٮ۪تھ۔ یہِ سورہ شریف یِہوٚے گوٚو کلامِ خۄدا، سورہ بقرہ 183 184 دِوان، روزٕ فرض۔ 99% آسان کِس عالمس منٛز دوٗرِ کھاوٕنۍ۔ کیٛازِ بنے دوٗرِ کھاو؟ یِمو کٔر نفسس رٲچھ۔ یِمو چھُ سورہ منافق آیت نمبر 2، یِمو چھُ یعنی کہِ پنٕنۍ قسم سپر بنٲومٕتۍ پنُن مال جان بچاونہٕ خٲطرٕ، اَپُز وننہٕ خٲطرٕ۔ کیٛازِ؟ یِم چھِ نفسٕچ پٲروی کران۔ یُس حرامُک زیٖنت آسہِ بنیومُت، یُس شرابُک زیٖنت آسہِ بنیومُت، یُس زارُک زیٖنت بنیومُت، یُس نشُک زیٖنت بنیومُت، یُس صوٗرت پسنٛدِ ہُنٛد زیٖنت بنیومُت، کوٗر یا لڑکہٕ، یُس راتس دۄہس صرف حیوان ہٕنٛدۍ پٲٹھۍ کھٮ۪وان تہٕ چٮ۪وان تہٕ یہِ کتہِ تگہِ روزٕ؟ أمۍ سُنٛد نفس چھُ بنیومُت أمِس سوار۔ یہِ چھُ نفسُک غلام بنیومُت، یہِ چھُنہٕ نفسُک، نفس چھُنہٕ أمِس غلام کِہیٖنۍ۔ سورہ فرقان آیت نمبر 33، 34۔ یِم چھِ نفسٕے غلام، یِمن چھُ نفس خۄدا بنیومُت، یِم چھِ چاروایو کھۄتہٕ بدتر۔ چاروٲے معنی گوٚو، یِم چھِ تِتھَے پٲٹھۍ یٔڈ بران۔ یِم چھِ یٔڈ بران، یِمن چھُنہٕ عقلٕے۔ سۄے دٔلیٖل چھےٚ وٕنکیٚس سٲرسٕے معاشرس اندر۔ بہٕ چھُس سارنٕے طٲلبن ونان، اُمتس کُس قہر آو؟ کلامِ خۄدایس پھِرُکھ بُتھ۔ برٛہمیو قومو، قومِ لوٗطن، قومِ ثموٗدن، یِم تہِ قومو بُتھ پھِر خۄداے سٕنٛدِس حُکمس، تِم آیہِ دِباونہٕ، تِم آیہِ زٔمیٖنہِ منٛز ٹھاسنہٕ۔ وٕنکیٚس وٕچھِو تُہۍ حالات، وٕنکیٚس چھِ تِتھَے کٔنۍ۔ اکھ چھُ کلامِ خۄدایس اِنکار، بیٚیہِ یُس تٔمِس پٮ۪ٹھ نٲزِل گوٚو، فخر اعظم اول ریٖشی محمد عربی صٲب، تُہۍ کیٛاہ زٲنِو نبی کیٛاہ گوٚو؟ نبی زانہِ یُس علمِ لدُنی سران آسہِ، نبی زانہِ ییٚمِس مقامِ محمود آسہِ، چار ضرب آسہِ، رسوٗلِ کریٖم چھُ سُہ زم، سُہ رازِ الہی۔ سُہ چھُ راز، تٕہٕنٛدۍ موٗمِن چھِ راز، ریٖشی چھِ راز، وۄنۍ چھَنہٕ کَتھٕے رسوٗلِ خۄدا صٲب۔ ییٚمہِ سٕنٛدِ آیِن قرآن آو۔ ییٚمہِ سٕنٛدِ وجوٗدٕ قرآن آو۔ قرآن ووت نہٕ آسمان کِنۍ کینٛہہ۔ وحی ووت صرف گوٚو دٲخل از سیٖنَے محمد صلی اللہ علیہ وسلم، یعنی کہِ آیٖنَے مُقدس۔ أہنٛدِ زبٲنۍ پرنوو سورہ قیامت۔ وٕنکیٚس کوٚڑُکھ یِہوٚے نبی صلی اللہ علیہ وسلم نٮ۪بر۔ حرامٕچ زیٖنت بنے، مالٕچ زیٖنت بنے، غلطٕچ زیٖنت بنے، رسوٗلِ کریٖم سُنٛد درود تہِ ترٛووُکھ، رسوٗلِ کریٖم سٕنٛز سُنت ترٛٲیِکھ، مومنن ہُنٛد تاریخ ترٛٲیِکھ۔ مومن چھُ یِتھ کٔنۍ خۄداے سُنٛد جلوُک ناگ، خۄداے سٕنٛدِ علمُک، قرآنُک ناو دیُت محمد صلی اللہ علیہ وسلم سر، یِتھَے کٔنۍ چھُ خۄداے سٕنٛز، رسول سٕنٛدۍ ناو اولیاء کرام اور صوفی اور ریش۔ یِمن نِش اُمت بچے۔ تِمو دِژ زندگی أکِس اِنسانَس، زِندٕ کوٚر، مردٕ زندگی کٔرٕکھ دوٗر۔ وٕنکیٚس وٕچھِو تُہۍ حالات کیٛاہ چھِ۔ سٲری چھِ دَپان قرآنِ مجیدَس گٔژھ نہٕ دوٚیِم کَتھ گژھٕنۍ کِہیٖنۍ۔ سٲری مسلک ہے قرآنَس یُس دوٚیِم کَتھ کَرِ سُہ چھُ شیطان۔ بہٕ چھُس تِمَن مسلکَن آز وَنان، یِمو قرآنَس وٕنکیٚس سوٗد کھیوٚو، حرام کھیوٚو، غلط کوٚر، کورِ کَتٮ۪تھ نہ گٔے، تِمو کوٚر نہ دوٚیِم کَتھ، تِمو ترٛوو نہ قرآن۔ قرآن سۭتۍ چھِ أسۍ مُسلمان، قرآن سۭتۍ چھِ شریعت، طریٖقت، حقیٖقت، معرفت۔ ژۄشوَے کَتھ چھِ قرآنٕے۔ قرآن نٮ۪بر چھُنہٕ کِہیٖنۍ۔ سورُے کینٛہہ عین العلم لا وسیلہ محمد صلی اللہ علیہ وسلم۔ اَتھ کوٚرُکھ اِنکار وٕنکیٚس۔ وٕنکیٚس چھِ تِمَے آیت نمبر 2 سورہ منافقون، یِمو چھِ پنٕنۍ قسم سپر بنٲومٕتۍ مال جان بچاونہٕ خٲطرٕ۔ وَنان چھِ اَپُز، لوٗکَن چھِ سیٚزِ وَتہِ نِش ڈالان۔ وَتہِ نِش وَتھ ٲس اَسہِ سوٗد ترٛاوُن، حرام ترٛاوُن، قرآنٕکۍ قانوٗن کھڑا کَرٕنۍ، کلامِ خدا زٔمیٖن پٮ۪ٹھ کھڑا کَرُن، حدیث مبارک زٔمیٖن پٮ۪ٹھ کھڑا کَرُن، مومنَن ہُنٛد عشق زٔمیٖن پٮ۪ٹھ کھڑا کَرُن۔ سورہ فتح آیت نمبر 16، مےٚ ترٛوو اطمینان پنٛنٮ۪ن رسوٗلَن منٛز، بیٚیہِ پنٛنٮ۪ن مومنَن منٛز، یِمَن پٮ۪ٹھ کوٚر مےٚ پرہیزگٲری کٔرٕم لٲزم۔ سورہ مائدہ آیت نمبر 54، دوست تھاوُن خدا اور رسول اور مومن۔ یِمے چھِ غٲلب گژھان۔ یِمن ترٛےٚ چیٖز ٲسۍ غٲلب زٔمیٖن پٮ۪ٹھ کھڑا کرٕنۍ۔ اَمہِ سۭتۍ لَبہون أسۍ خۄداے سٕنٛز اصلی حقیٖقت کیٛاہ چھِ، زندگی ہٕنٛز حقیٖقت کیٛاہ چھِ، یور یِنُک اصلی مقصد کیٛاہ چھُ، یہِ لَبہو أسۍ تیٚلہِ، ییٚلہِ اَسہِ یِم وَتہٕ رَچھمٕژ آسَن۔ خۄداے سُنٛد جلوٕ گر چھُ محمد صلی اللہ علیہ وسلم۔ خۄداے سُنٛد رسول سُنٛد جلوٕ گر چھُ رہبر، ییٚمِس رہبر پیٚیہِ ولی صوفی ریش۔ سُہ رہبر آسہِ نہٕ جادوگر یا سحرگر، سُہ آسہِ صرف خۄدا اور رسول سُنٛد طریٖقہٕ ہاوان۔ یِہوٚے وَتھ چھِ۔ وٕنکیٚس چھِ مال جان منافق سوٗرٕ چھِ پران۔ منافقن چھِ لیٚکھٕ ژاران برٛہمن، پانہٕ چھِ تِمے کار کران یِم منافق تَمہِ وِزِ کران ٲسۍ۔ تَمہِ وِزِ ٲسۍ بیٚہان محفلن منٛز، کلام ٲسۍ بوزان، تَمہِ پتہٕ ٲسۍ تَتھ کلامس دوٚیِم کتھ کران۔ تِتھَے کٔنۍ چھُ وٕنکیٚس قرآن یٔڈن منٛز، قٲری لَے چھِ، صرف عمل چھَنہٕ کُنہِ منٛز۔ کیٛازِ قرآن چھُ وٲحد کتاب، سورہ اعراف 204 آیت منٛز۔ ییٚلہِ قرآن پرنہٕ آسہِ یِوان، کَن دِتھ ٲسۍزیو بوزان۔ یہِ کَن دِتھ بوٗز صوٗفیو اور رٔچھو، یِمو حٲصِل کوٚر پانہٕ سٕنٛدِ جلوے خۄدا تہٕ جلوے رسول۔ یِمن منٛز مقام آسہِ، تِمے زانن حقیٖقت کیٛاہ چھِ۔ قرآن چھُ مقامن ہٕنٛز تعریٖف، قرآن چھُ علمِ لدُنی تعریٖف، قرآن چھُ مقام محمودُک تعریٖف، قرآن چھُ توے ونان سورہ عنکبوت آیت نمبر 52۔ میانہِ روشن آیت گوٚو قرآن چھُ تِہنٛدٮ۪ن سیٖنن منٛز یِمن مےٚ علم عطا کوٚر۔ علمہٕ وول زانہِ قرآن کیٛاہ گوٚو۔ تِمو کٔر نہٕ قرآنس دوٚیِم کتھ۔ تِمن دوٚد سیٖنہٕ۔ بلکہِ تِمو ترٛوو مال، تِمو کوٚر نہٕ مالہٕ خٲطرٕ قرآن، یعنی تِمو ووٚنُکھ اَپُز۔ یِم پٔزۍ پٲٹھۍ اولیاء صوفی ریش آو، تِمو پیوٚو سٔت، تِمو کٔر پرہیزگٲری، علمدارن کھیوٚو سزٕ، سلطان عارفین کھیوٚو سٔت، خواجہ محی الدین چشتین کٔر فاقہٕ کشی، امیر خسروَن کٔر فاقہٕ کشی، بایزید بسطامی، أمۍ سُنٛد دۄہ چھُ، تٔمۍ کٔر فاقہٕ کشی۔ مُصیبت پہاڑ رٔٹِن، سختی رٔٹِن، قرآن لوٗکن ہاوان ہاوان، پانہٕ تہِ کٔرٕن اَتھ پٮ۪ٹھ عمل تہٕ لوٗکھ تہِ کرنٲوِن۔ تِمے گٔے قرآن خوان۔ قرآن پران کونو موٗدُکھ، قرآن پران زندگی روٗدُکھ، قرآن پران دوٚد منصوٗرٕے، ماننَس ییٚمِس ماننٕچ تربیت آسہِ۔ منصوٗر پیوٚو تٔمِس ناو، ییٚمِس روحس پیوند رسول آسہِ۔ منصوٗر پیوٚو تٔمِس ناو، ییٚمِس دِلس کٔرمٕژ زان آسہِ۔ منصوٗر پیوٚو تٔمِس ناو، ییٚمِس رہبر پیٚیہِ حقُک، ییٚمِس من بیدار گژھِ، ییٚمِس پہچان آیہِ من الظلمات الی النور۔ تٔمِس نِش چھُنہٕ ہیوٚن مُسلمان، تٔمِس نِش چھُ اَکوے کَتھ، صرف خۄداے سُنٛد قرب حٲصِل کَرُن، رسوٗلِ کریٖم صلی اللہ علیہ وسلم عشق حٲصِل کَرُن۔ تَتہِ چھَنہٕ فتنہٕ فساد۔ بہٕ چھُس تَوَے وَنان، وٕنکیٚس یِمَے مُنافِق زٔمیٖن پٮ۪ٹھ وَنان، مُنافِقَن ژاران لیٚکھٕ۔ کٲشِر پٲٹھۍ شیطانَس ژاران لیٚکھٕ، شیطانَس دِوان تان، تٔمِس کَڑان لعنت۔ پانہٕ شیطٲنی کار کران۔ کٲنٛسہِ أکِس مُسلمانَس چھُنہٕ زوٚن۔ سورہ اعراف آیت نمبر 11، شیطان گوٚو مُلوث۔ کہِ أمۍ ترٛوو حُکُم، حسد گوس، شک گوس، أمِس ووٚنُکھ، "ژٕ کر سجدٕ آدمَس"، أمۍ ترٛوو سجدَے۔ أمِس آو نہٕ آدم پہچان، آدم چھُ راز۔ أمۍ کوٚر، ترٛوو سجدَے، بنیو جہنمُک پریجن۔ وۄنۍ ییٚمۍ وٕنکیٚس کلامِ خدا تہِ چھُ حُکمِ خدا۔ ییٚمہِ حُکمِ خدا ترٛوو، یہِ چھُنہ جہنمی، یہِ چھُ شیطان سُنٛد کھۄتہٕ بدتر۔ توے شیطانس پران تِمے اعوذ باللہ من الشیطان الرجیم، پانہٕ چھِ شیطٲنی کار کران۔ اعوذ باللہ چھُ تس یُس منافقس تہٕ مُسلمانس فرق کرِ، مومنس تہٕ منافقس فرق کرِ۔ قرآن قانوٗن پالہِ، حدیث پالہِ، پتہٕ رہبری کرِ، دِلس کھالہِ کلمُک جنڈٕ۔ سُہ اگر وۄنۍ تہِ اعوذ باللہ من الشیطان، سۄ چھِ کتھ۔ ییٚمۍ پانہٕ شیطٲنی کارٕے کٔر، سُہ کیٛاہ وَنہِ اعوذ باللہ من الشیطان؟ یِمے لوٗکھ چھِ وٕنکیٚس پھٲلۍمٕتۍ۔ بہٕ چھُس آز یہِ تلاوت کران، ییٚتٮ۪تھ چھُ آز قرآن شریف مقام چھُ عنایت۔ بہٕ چھُس ونان مقامس تعریف قرآن۔ یہِ نازل گوٚو بر ذاتِ محمود رسول صلی اللہ علیہ وسلم یتھ رٲژ اندر، یعنی کہِ یتھ ماہِ رمضانس منٛز۔ اتھ چھِ سٲری وٕنکیٚس تلاوت کران، قرآن پٔرِو، یتھ ہسا چھُ فرض قرآن پرُن، تھدِ تھدِ پٔرِو۔ قرآنس کٔرِو تلاوت یتھ رٮ۪تس منٛز، صرف وٕچھُن چھُ، ژٕ چھُکھ کران تلاوت، ژٕ چھُکھ عربی زبان پران، صرف یہِ اتھ منٛز خۄدا ونان، تٔمۍ دپے سوٗد ترٛاو، حرام ترٛاو، غلط ترٛاو، تٔمۍ دپے کورِ کھار پرنہٕ، تٔمۍ دپے حرامس حلالس کر فرق، سورہ بقرہ 43 آیت، ہتھ رلٲوِتھ بچس، بچن منٛز راگس تہِ چھُکھ نہٕ کران کِہیٖنۍ۔ تٔمۍ دپیوے، حرام ترٛاو، حقس کُن تہِ چھُکھ نہٕ کینٛہہ، بٲطل چھُکھ زِندٕ کران، حق چھُکھ مُژراوان۔ یُس حقٕچ کتھ چھُے ونان، تٔمِس چھِ مُصیبت انان، پہر انان۔ یِہوٚے چھُ وٕنکیٚس۔ تلاوت چھِ صُبحٲے گژھان، لایہِ چھِ زیٖٹھ زیٖٹھ سوٗر چھِ یِوان پرنہٕ، سوٗرس منٛز چھِ ونان کیٛاہ چھُ؟ یہِ چھُ خۄدایَن کلامِ خۄدا، یہِ چھُنہٕ لَیہِ یٲژ کینٛہہ، خۄدایَن آسہِ اَتھ منٛز کانٛہہ مقصد تھوٚومُت۔ تٔمۍ چھُ ووٚنمُت پنُن کلام اِنسٲنیت زِندٕ کرنہٕ خٲطرٕ۔ تٔمۍ چھُ پنُن کلام ووٚنمُت حیوانس اِنسانس فرق کرنہٕ خٲطرٕ۔ تٔمۍ چھُ کلامِ خۄدا ووٚنمُت اَمہِ خٲطرٕ بٲطل حق اور بٲطل فرق کرنہٕ خٲطرٕ۔ تٔمۍ چھُ کلام ووٚنمُت یعنی کہِ مومنس تہٕ منافقس فرق کرنہٕ خٲطرٕ۔ وٕنکیٚس چھُ یِہوٚے کلامِ خۄدا یِوان پرنہٕ، تَمہِ پتہٕ چھِ تِمے منافق، تِمے ژوٗر۔ یِموٕے ووتنوو دھوکہٕ یَتھ قرآنَس۔ وٕنکیٚس چھِ سٲری دَپان، یَتھ کیٛاہ گوٚو؟ اَتہِ اَن ژٕ مُصیٖبت، بیٚیہِ اَن ژٕ دٲدۍ، بیٚیہِ اَن ژٕ طوٗفان، پانہٕ کیٛاہ چھُ؟ سزا چھُنہٕ کینٛہہ، اَسہِ ما پھیوٗر خۄدایَس بُتھ، اَسہِ ما پھیوٗر حدیٖثَس بُتھ، اَتھ چھُنہٕ کٕہٕنۍ سزا۔ اَتھ سزے تِمَے، یِم وقتہٕ وقتہٕ آے صوٗفی ریٚش تہٕ ؤلی، تِہنٛزٕے جماعت۔ حقس کُن یِم آے، یِمو دِلٕچ رہبری کٔر، تِمنٕے توٚر فِکرِ خۄدا کیٛاہ گوٚو، نبی کیٛاہ گوٚو، صلی اللہ علیہ وسلم۔ تِم روٗدۍ راتھ دۄہ ودان۔ خۄدا تہٕ رسوٗل یژھِنۍ یتھ جماعتس، یِمو دستِ بیعت۔ تِموٕے ووٚتھ۔ کیٛازِ قرآن زانن اولیاء، قرآن زانن صوٗفی، یِمن راتھ دۄہ ووٚتھ۔ تلاوت ٲسۍ سوٗرٕ کران، پتہٕ ٲسۍ وٕچھان اتھ سوٗرس پٮ۪ٹھ چھا أسۍ، أسۍ چھا امہِ سوٗرُک معنی حٲصِل کران، أسۍ چھا تِم کتھٕ کران یِم کلامِ خۄدا، أسۍ چھا تہِ ونان، تہِ کران یۄس خۄدا، کلامِ خۄدایس منٛز ونان۔ کٲشِر پٲٹھۍ اگر چِٹھۍ اَنو، یہِ واتہِ فارس پٮ۪ٹھ، فارسی زبانہِ منٛز، یہِ واتہِ عربی زبانہِ، یہِ واتہِ انگریزی زبانہِ، یہِ واتہِ اردو زبانہِ منٛز۔ پتہٕ چھُ مےٚ ییٚتہِ پننہِ کٲشِر زبانہِ منٛز وٕچھُن، مےٚ کیٛاہ ووٚن دوستن۔ پتہٕ ییٚلہِ مےٚ یہِ دوستہٕ سٕنٛز کتھ بوز، أمۍ آسہِ مےٚ ؤنمٕژ کانٛہہ کٲم کرٕنۍ، ییٚلہِ بہٕ یہِ کٲم کرٕ، تیٚلہِ چھُس بہٕ أمۍ سُنٛد دوست۔ تِتھَے کٔنۍ چھُ خۄدایَن سوٗزمُت کلامِ خۄدا۔ یہِ چھُ أمۍ زٔمیٖن پٮ۪ٹھ سوٗزمٕژ شیٚچھ۔ تُہۍ کِتھ کٔنۍ نیٖرِو حیوانس اِنسانس کِتھ کٔنۍ گژھِ فرق؟ شیطانس نِش کِتھ کٔنۍ لٔبِو نجات؟ جہنم نِش کِتھ کٔنۍ لٔبِو نجات؟ أسۍ چھِ تَمہِ شہرٕچ زبان پران، صرف اَتھ منٛز خۄدا وَنان تہِ چھِنہٕ کَرٕنۍ۔ یِمنٕے پیوٚو ناو منافق۔ قرآن پوٚرُکھ، قرآن کٮ۪ن قونوٗنن پٮ۪ٹھ، اَتھ کَتھِ پٮ۪ٹھ کٔرٕکھ نہٕ عمل کینٛہہ، یہِ خۄدایَن اَتھ منٛز فرموو، تہِ ترٛووُکھ۔ تہِ چھُس بیان ییٚتہِ کران۔ سورہ منافقون آیت نمبر 2۔ یِمو چھِ پنٕنۍ قسم بنٲومٕتۍ سِپر، پنُن مال جان بچاونہٕ خٲطرٕ۔ یِم چھِ اپُز ونان۔ یِم چھِ جان، یِم چھِنہٕ وٕنکیٚس خۄداے سُنٛد کانٛہہ قونوٗن، کانٛہہ تَتہِ اگر وٕنکیٚس وَنو کٲنٛسہِ پرہیزی گٲری کر، سوٗد ترٛاو، حرام ترٛاو، یہِ چھِ دَپان بہٕ بچی نہٕ۔ گوٚو یہِ چھُ زیادٕ بچٲیی کران۔ یہِ چھَس نہٕ پَیی بہٕ کٔمۍ کوٚرُس پٲدٕ۔ ییٚمِس خۄدایَن چھِ ماجہِ ہٕنٛدِ شِکمَس توٚگ پٲدٕ کَرُن، ییٚمِس اَکھ کُل چھِ أسۍ رُوان، تَتھ فصل توٚگ دیُن، ییٚلہِ سُہ زٔمیٖن دان وول بَنان، تَتھ چھِ أکِس پھٔلِس ہَتھ پھٔلۍ بَنان۔ ییٚمِس کُلٮ۪ن فصل توٚگ دیُن، ییٚمِس صُبحُک گاش توٚگ اَنُن، راتھ دۄہ توٚگ اَنُن، آفتاب کھالُن، تٔمِس تَگہِ ژےٚ وِزِ، تَتھ چھِ وٕنکیٚس سٲری اِنکار کَران۔ وٕنکیٚس چھُنہٕ تہِ یادٕے کٲنٛسہِ کٔمۍ کٔرۍ پٲدٕ۔ اَسہِ کُس چھُ رِزق دِنہٕ وول؟ سُہ چھُ سُہ خۄدا یُس لیٚجہِ منٛز رِزق نِیہِ۔ سُہ چھُ سُہ خۄدا یُس جانہٕ منٛز رِزق نِیہِ۔ وٕنکیٚس چھُو تۄہہِ وٕچھان عالمَس منٛز کیٛاہ گوٚو۔ وٕنکیٚس کم کم جوان چھِ مَران، کم کم چھِ وٕنکیٚس قبرن منٛز آمٕتۍ۔ اَکہِ حدٕ بٔدی دٲدۍ چھِ گٔمٕتۍ ظٲہِر، بہانہٕ کیٛاہ چھُ؟ یِہوٚے نافرمٲنی۔ کیٛازِ ییٚمہِ سُنٛد اَسہِ صحت چھُ، ییٚمہِ سُنٛد اَسہِ یہِ گاش چھُ، ییٚمہِ سُنٛد اَسہِ یہِ دٮ۪ماغ چھُ، ییٚمۍ اَسہِ حوصلہٕ دیُت پرنُک لیکھنُک، ظٲہری اور باطنی، تٔمۍ سٕے خۄدایَس چھِ أسۍ وٕنکیٚس اِنکار کران۔ أسۍ چھِ دَپان حرام سۭتۍ بچو، خۄداے سٕنٛدِ اَمہِ، خۄدایَن ووٚن حُکُم حرام ترٛاو، تَمہِ سۭتۍ بچو نہٕ کِہیٖنۍ۔ بلکہِ خۄداے سٕنٛز کَتھ چھُ ٹھُکراوان، حرام چھُ کھٮ۪وان، غلط چھُ کران۔ یِم کُس تلاوت کران یتھ ماہِ صیامس منٛز؟ قرآن گوٚو نٲزِل، ییٚتہِ قرآن شریف گوٚو ییٚتہِ ماہِ رمضانس منٛز نٲزِل، لیلۃ القدر۔ یِہوٚے قرآن چھُ وٕچھُن آز۔ یِمن شبن منٛز چھُ یِہوٚے قرآن تلاوت کرُن، تلاوت تہِ چھُس بہٕ کران، ونان کیٛاہ چھُ خۄدا۔ توے چھُ قرآن پران سورہ آل عمران۔ مےٚ تھٲو مِنت مومنن پٮ۪ٹھ، 164 آیت۔ یِمن پٮ۪ٹھ سوٗز مےٚ حضرت محمد عربی صلی اللہ علیہ وسلم، بے شک یُس انعام وول اوس، رحمت وول اوس۔ یُس تۄہہِ قرآن چہِ آیتہٕ ونیو، ہیٚچھنایو، آیت ہیٚچھناوٕنۍ یہِ ٲس یی، زٔمیٖن پٮ۪ٹھ اوس حرام ہٕرسہٕ ترٛاوناوُن، حقس تہٕ باطلس فرق کرناوُن، مومنس تہٕ منافقس فرق کرناوُن۔ آیت ہیٚچھناوٕنۍ ٲس نہٕ یہِ، تۄہہِ ترٛووُ ژوٗر تہِ کھیٚیو، حرام تہِ کھیٚیو، پردٕ ترٛاونٲیو، شراب زارس کُن لٔگۍ سٲری مُسلمان۔ ماہِ رمضان چھُ 90% آسان دوٗرِ کھاو۔ یہِ گوٚو نہٕ قرآن ہیٚچھُن۔ قرآن ہیٚچھُن گوٚو، أسۍ گژھِ روزدر آسٕنۍ۔ قرآن ہیٚچھُن گوٚو، أسۍ گژھِ نمازن، روزن، زکاتس پٮ۪ٹھ، پردس پٮ۪ٹھ قٲیِم آسٕنۍ، سانہِ زنہِ مرد۔ قرآن چھُ زنہِ تہِ تہٕ مردس، پرہیزگٲری چھِ زنہِ تہِ تہٕ مردس، قبر چھِ زنہِ تہِ تہٕ مردس، حُکُم چھُ پالُن زنہِ تہِ تہٕ مردس۔ وٕنکیٚس چھُ شیطان سُنٛد حُکُم چلان زٔمیٖن پٮ۪ٹھ، خۄداے سُنٛد حُکُم کوٚرُکھ ترک۔ توے چھِ فرماوان، یِم چھِ سیٚزِ وَتہِ نِش ڈالان۔ سورہ منافقون آیت نمبر 2۔ یِمو چھِ پنٕنۍ قسم بنٲومٕتۍ سِپر، مال جان بچاونہٕ خٲطرٕ۔ یِم چھِ اَپُز وَنان، یِم چھِ لوٗکن سیٚزِ وَتہِ نِش ڈالان۔ ییٚلہِ نہٕ یِم سوٗد کھیٚیہِ، یِم ڈٲلۍ نہ، یِم بچہٕ بنٛد کَرن، یِم ڈٲلۍ نہ، یِم کوٗر ننٛگے کَڑن، یِم ڈٲلۍ نہ، ییٚمۍ حرامس تہٕ حلالس کُنُے کوٚر، یِم ڈٲلۍ نہ، ییٚمۍ تبلیغ کوٚر، پتہٕ گوٚیَس نہٕ پنٕنۍ زنان تہِ کھڑا، یِم ڈٲلۍ نہ۔ ییٚمۍ تبلیغ کوٚر، پنٕنۍ کوٗر گٔیَس نہٕ کھڑا، یِم ڈٲلۍ نہ۔ ییٚمۍ جِنہٕ پیٖرن جِن رٔچھۍ، سحر کٔرِن، پننہِ زندگی منٛز کٔرٕن سحر حٲصِل، جِن کٔرِن حٲصِل، پٔریٖن کٔرِن حٲصِل تہٕ لوٗکھ کٔرِن تباہ۔ أمۍ ڈٲلۍ نہ۔ ییٚمۍ پنٕنۍ فتوا قرآنس دِتۍ، أمۍ ڈٲلۍ نہ۔ یۄس کوٗر ننٛگے درٛایہِ، پردٕ ترٛٲیِتھ، بے حیٲیی جامہٕ پٲرِن، غلطٕکۍ جامہٕ پٲرِن، یہوٗدن تہٕ نصارن جامہٕ پٲرِن، أمۍ ڈٲلۍ نہ اُمت۔ ییٚمۍ کیٛاہ شیطان زِندٕ کوٚر، حق بجایہِ کوٚرُن شیطان زِندٕ۔ رسول کریم صلی اللہ علیہ وسلم پردٕ ہٹووُن، ازواج رسولن پردٕ ہٹووُن، حضرت خدیجہ الکبریٰ سُنٛد پردٕ ہٹووُن، حضرت عائشہ ہُنٛد پردٕ ہٹووُن، حضرت فاطمہ ہُنٛد پردٕ ترٛووُن، صرف أکِس شیطان سُنٛد پردٕ پوٚرُن، أمۍ ڈول نہٕ اُمت۔ أمۍ ڈٲلۍ نہ۔ یِم ڈالہٕ سیٚزِ وَتہِ نِش، سیٚزِ وَتہِ نِش ڈالَن وٲلۍ چھِ یِمَے۔ ییٚمۍ اَپُز ووٚن زٔمیٖن پٮ۪ٹھ، قرآن پوٚرُن، پَتہٕ کوٚرُن شیطان زِندٕ۔ ییٚمۍ حسد تھوٚو، أمۍ ڈول نہ قرآن۔ ییٚمۍ بغض تھوٚو، أمۍ ڈول نہ قرآن۔ ییٚمۍ شک کوٚر، أمۍ ڈول نہ قرآن۔ وٕنکیٚس چھُ حسد غٲلب، وٕنکیٚس چھُ شک غٲلب، وٕنکیٚس صرف فتنہٕ فساد۔ گرن منٛز چھِ اکھ أکِس زنٛگہٕ کڑان۔ بوے چھُنہٕ بٲے سُنٛد، نیٚچوٗ چھُنہٕ مٲلۍ سُنٛد، کوٗر چھَنہٕ ماجہِ ہٕنٛز۔ فتنہٕ فساد، ہشن نۄشن گرس منٛز صرف جنگ۔ کتٮ۪تھ چھُ حق؟ گوٚو اَتٮ۪تھ چھُ سیوٚد، یِم چھِ سیٚزِ وَتہِ نِش ڈالان، سیٚز وَتھ کٔر نہٕ کٲنٛسہِ اختیار۔ بہٕ چھُس تَوَے طٲلبَن وَنان، تُہۍ وٕچھِو قرآن کیٛاہ سیٚز وَتھ، صرف سارن تِم زانن اولیاء، صوفی اور ریش یار، صحابہ کبار، اہل بیت۔ یِمو سیٚز وَتھ رٔٹ، قرآن کوٚر کھڑا۔ سر دیُتُکھ، سر جُکووُکھ نہٕ کینٛہہ۔ قرآن پرُن زانہِ شاہ جیلان، ییٚمۍ پانہٕ سۭتۍ ساس وار لوٗکھ کھڑا کٔرۍ۔ قرآن زانہِ علمدارِ کٔشیٖرِ، ییٚمۍ ساس وار لوٗکھ کھڑا کٔرۍ۔ قرآن زانہِ حضرت سلطان پرُن، ییٚمۍ ساس وار لوٗکھ کھڑا کٔرۍ۔ قرآن زانہِ خواجہ محی الدین چشتی، بایزید بسطامی، أمۍ سُنٛد دۄہ چھُ، أمۍ کٔرۍ پانہٕ سۭتۍ توتہِ لُکھ ساس کھڑا۔ أزکٮ۪ن لوٗکن چھِ پنٕنۍ زنان تہِ کھڑا۔ أزکٮ۪ن لوٗکن چھِ پنٕنۍ کوٗر تہِ کھڑا۔ یِم کُس بُتھ ہاوُن رسول کریم صلی اللہ علیہ وسلم، اَسہِ حض پوٚرُے قرآن۔ کُس بُتھ ہاوِ سُہ قٲری وول، لَیہِ وول، سُہ شیخ الحدیث ٲسِن، سُہ حافظ ٲسِن، ییٚمۍ نہٕ پانَس سۭتۍ سۭتۍ بیٛاکھ کھڑا کوٚر، ییٚمۍ نہٕ سوٗد ترٛوو، ییٚمۍ نہٕ حرام ترٛوو، یہِ کُس بُتھ ہاوِ رسول کریم صلی اللہ علیہ وسلم، مےٚ پوٚر قرآن۔ آز چھِ تلاوت قرآنس ماہِ رمضانس منٛز۔ قرآن شریف گوٚو نٲزِل سورہ منافقون، یِم دپان منافقن پٮ۪ٹھ چھُ۔ منافق کم چھِ؟ یِمو قرآن پٔرِتھ قرآنس دوٚیِم کتھ کٔر۔ یۄس کوٗر ننٛگے درٛاے، یہِ چھِنہ منافق؟ ییٚمۍ فتنہٕ فساد زٔمیٖن کوٚر، کھڑا کوٚر، یہِ چھُنہ منافق؟ قرآن چھُ رحمت، قرآن چھُنہٕ کٲنٛسہِ دھرمس پٮ۪ٹھ خلاف۔ قرآن چھُ کلامِ خدا، کلامِ خدایی چھُ، خدایَن کوٚر بنٛڈ تہِ، سِکھ تہِ، سٲری دھرم پوٚر۔ خدا سُنٛد کلام آسہِ اِنسانس نجات دِنہٕ خٲطرٕ، اِنسانس زندگی دِنہٕ خٲطرٕ۔ کلامِ خدا چھُ اِنسانس گاش دِنہٕ خٲطرٕ۔ کلامِ خدا چھُ اِنسانس عقبیٰ حٲصِل کرنہٕ خٲطرٕ۔ کلامِ خدا چھُ اِنسانس دیٖدارِ خدا، دیٖدارِ رسول کرنہٕ خٲطرٕ تیار۔ وٕنکیٚس وٕچھو تَتھ چھِ اِنکار۔ حدیثن چھِ یِوان، أڑۍ چھِ وَنان شیخ الحدیث أکِس حدیث پٮ۪ٹھ چھِ آمُت۔ قرآن چھُ أسۍ حافظ أکِس أکِس عالمس چھِ آمُت۔ اَہن سا، ییٚمہِ حافظ پتہٕ سوٗد تہٕ حرام، یہِ کُس منافق؟ توے چھُ قرآن شریفس منٛز فرمان سورہ منافقون، آیت نمبر 3۔ ییٚتہِ رب فرماوان، یِہٕنٛز زٮ۪و چھِ مُسلمان، یعنی کہِ یِہُنٛد روٗپ چھُ مُسلمان، یِہِنٛدۍ دِل چھِ کٲفِر۔ یِمن چھےٚ مۄہر آمٕژ کرنہٕ۔ اما یِم دِل کم چھِ؟ گوٚو، یتھ دِلس منٛز نہٕ ذِکرِ خۄدا گژھِ، یتھ دِلس منٛز نہٕ ذِکرِ رسول گژھِ، یِمن چھِ مُنافِق۔ کیازِ دِلٕے فرماوان، میٲنۍ دِل چھُ کٲفِر، دِل چھُ کٲفِر سُے، یتھ دِلس منٛز نہٕ ذِکرِ خۄدا گژھِ، یُس دِل نہٕ خۄدایس کُن مٲیِل گژھِ۔ وٕنکیٚس وٕچھِو تُہۍ، وٕنکیٚس چھِ دِل مٲیِل، لیڈیٖز چھِ مردس کُن مٲیِل، مرد چھِ لیڈیٖز کُن، یِمے دۄہ گُزاران چھِ یِمے دُنیاہس پٮ۪ٹھ صوٗرت پسنٛدی۔ دِل گوٚو مٲیِل وٕنکیٚس مالس کُن۔ مال چھُ پالُن، گۄناہ چھُنہٕ کینٛہہ، زیٖنِو کوٗتاہ زیٖنِو، صرف یہِ گوٚژھ رضایہِ خۄدا گژھُن۔ اَتھ منٛز گژھِ عبادت تہٕ ذِکر گژھُن۔ بچٲیِو پنُن مال، سورہ تحریٖم آیت نمبر 6۔ پنُن مال، پنُن عیال، پنُن پان از نارِ جہنم نِش۔ سُہ مال یتھ مالس منٛز خۄش آسہِ خۄدا رسوٗل، یُس خۄداے سٕنٛدِ وتہِ منٛز کھڑا گژھِ، تہٕ تتہِ آسہِ برکت۔ گٔے مالس کُن مٲیِل۔ وٕنکیٚس چھُ سورہ منافقون آیت منٛز یہِ زیادٕ مُسلمان، یہِ دِل کٲفِر۔ یِم دِل بنے کٲفِر معنی گوٚو سُے۔ یہِ دِل بنے وٕنکیٚس مٲیِل۔ قرآن ترٲوِتھ چھُ سوٗدس حرامس دِوان فتوا، غلطس کُن لٲگِکھ لوٗکھ۔ لوٗکھ کٔرِکھ حقہٕ بجایہِ بٲطلس کُن مٲیِل۔ زِندٕ کوٚرُکھ بٲطل، زِندٕ اوس کرُن حق۔ ییٚمۍ حرام کھیٚیہِ، غلط کرِ، أمۍ کوٚر سیوٚد بٲطل زِندٕ۔ یۄس کوٗر ننٛگے درٛایہِ، پردٕ ترٛٲوِتھ، شیطان کوٚر أمۍ زِندٕ۔ یہِ گٔے مٲیِل دُنیاہکِس سماجس کُن، دُنیاہکِس لذتس کُن، دُنیاہکِس معاشرس کُن۔ خۄدا تہٕ رسوٗل ٹھُکرٲو۔ یِمنٕے پیوٚو، یِہنٛدٮ۪ن دِلن چھِ مۄردٕ، یِمن دِل پیوٚو ناو کٲفِر۔ یِمن دِلن آسہِ نہٕ صُبحس شفاعت کِہیٖنۍ۔ دِل چھِ تِم، سُے دِل چھُ کٲفِر نِش نجات۔ سورہ منافق آیت نمبر 3، یہِ زیادٕ مُسلمان یِم دِل کٲفِر۔ سُے دِل چھُ پاک، یتھ دِلس منٛز ذِکرِ خۄدا، ذِکرِ رسوٗل۔ سُہ دِل اوس صوٗفین تہٕ ریشن، یتھ دِلس منٛز ذِکرِ خۄدا، ذِکرِ رسوٗل۔ سُے دِل اوس اوتارن ریشن، یِمو دِلہٕ سۭتۍ عمل کٔر۔ روٗپ کوٚرُکھ ختم، دِل بنووُکھ مُسلمان، دِلہٕ سۭتۍ کوٚرُکھ خۄداے سُنٛد خوف، خۄداے سُنٛد ذِکر، تِم بنے ابدال۔ تِم ابدال ٲسۍ نہٕ ریش ٲسۍ۔ خۄدایَس نِش چھِ سٲری ہِنٛدۍ مُسلمان تٔمی پٲدٕ کٔرمٕتۍ۔ یہِ چھُ کلامِ خۄدا سارنٕے پٮ۪ٹھ۔ یتھ دِلس منٛز ذِکرِ خۄدا گژھِ، خوفِ خۄدا گژھِ، عشقِ رسوٗل گژھِ، عمل گژھِ، ذِکرِ حق آسہِ کران راتھ دۄہ، سُہ کُنہِ تہِ دھرمُک آسہِ، سُہ چھُ بندے خۄدا۔ توے چھُ سورہ منافقون آیت نمبر 3۔ یِہنٛز زیادٕ مُسلمان یہِ دِل کٲفِر، یِم چھِ ناو دِوان مُسلمانیُک۔ یِمے چھِ منافق، صرف یِہنٛدٮ۪ن دِلن منٛز چھُ حسد، بغض تہٕ مٔکریار۔ یِم چھِ بنیمٕتۍ شیطٲنی۔ یِمو کوٚر اتھ دِلس منٛز صرف ہوس پٲدٕ، یِمو کوٚر اتھ دِلس منٛز شیطٲنیت پٲدٕ، یِمو کوٚر اتھ دِلس منٛز حرام پٲدٕ، غلط پٲدٕ، یوٚت کال سورُے قوم تباہ گوٚو۔ کیازِ یُس دِل نہٕ مٲیِل خۄدایَس کُن آسہِ، سُہ چھُ کٲفِر۔ وٕنکیٚس چھِ غلطس کُن دِل مٲیِل کران۔ دِلٕچ دھڑکن چھےٚ وٕنکیٚس صرف شیطٲنی کُن گژھان، حقس کُن چھَنہٕ گژھان کِہیٖنۍ۔ دِلہٕ کٔرِ زِندٕ، دِلٕچ پاکیزگی، دِلہٕ بَنہِ تِمن مُسلمان، دِل بَنہِ تِم پرہیزگار، یِمن رہبر، رہبری یِمن ؤلین تہٕ صوٗفین پیٚیہِ، تِہِنٛدۍ دِل بَنے پرہیزگار۔ تِمو کوٚر ییٚتی خۄداے سُنٛد دیٖدار، تِمو کوٚر ییٚتی دیٖدار یہِ محمود عربی سُنٛد۔ بایزید بسطٲمیَس ییٚلہِ رہبر پیوٚو، ییٚمہِ سُنٛد دعا تٔمِس تہِ پیوٚو رہبر أتھۍ دِلس۔ تیٚلہِ چھُ وٕنکیٚس بایزید بسطٲمی 1442، ییٖتۍ ؤری، ییٖتۍ صدی گٔے، سُہ چھُ وٕنکیٚس روشن۔ صرف دِلہٕ سۭتۍ، ییٚلہِ تٔمۍ دِلس منٛز بسوو خۄدا رسوٗل، تیٚلہِ چھُس تابان۔ ییٚلہِ دِلس منٛز ذِکرِ حق کوٚر علمدارِ کشمیٖرن، دِل چھے گاڈ وتہِ منٛز تھاوُن، ذِکرِ یوت پوٗنٛجِس نشو توے۔ یِہوٚے دِل بنیو پاک، تہٕ تیٚلہِ چھُ علمدارِ کشمیٖر وٕنکیٚس 700 ؤری گوٚو چھُ روشن۔ یِہوٚے دِل کوٚر حضرت سلطان عارفینو چار ضرب ٲسۍ کران، دزنُک مُشک اوس نیران، تہٕ دِل بنووُکھ مُسلمان، حق بنے تیٚلہِ چھِ تِم روشن۔ دِل کوٚر شاہِ ہمدانن، ییٚلہِ ذِکرِ حق اوس کران، تیٚلہِ اوٚن تٔمۍ اسلام یتھ کشمیٖرس تہٕ روشن گوٚو۔ دِلٕچ ذِکر کٔر شاہ خواجہ محی الدین چشتین، اولیاء صوٗفیو تہٕ ریشو، رابعہ بصری، تِم بنے روشن۔ دِل چھِ ذِکر کٔر خدیجہ الکبریٰ ہن، دِل چھِ ذِکر کٔر حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، دِل چھِ ذِکر کٔر حضرت عائشہ ہن، ذِکرِ خفی۔ فرماوان حضرت عائشہ، فرماوان، اگر فرض سُنت مُکمل تہِ آسن، حضرت عائشہ روایت کران حدیث، اگر نہٕ دِلٕچ ذِکر آسہِ، تُہُنٛد ایمان چھُ نادرست۔ یِہوٚے دِلٕچ ذِکر ییٚمِس آسہِ، روزدر تہِ چھُ سُے، پرہیزگار تہِ چھُ سُے، ییٚمِس دِلٕچ ذِکر آسہِ، سُہ چھُ ؤری کِس ؤرِیَس روزدر۔ ییٚمہِ سُنٛد شاہ آسہِ نیران عبادتس منٛز، سُہ چھُ ؤری کِس ؤرِیَس روزدر۔ کیٛازِ سُہ چھُ راتس دۄہس ذِکرِ منٛز۔ توے چھُ قرآن سورہ آل عمران 198 آیت، عقلہِ وٲلۍ چھِ تھوٚد ؤتھِتھ ذِکر کران، بِہِتھ ذِکر کران تہٕ شۄنٛگِتھ تہِ چھُ یِہُنٛد دِل آسان بیدار۔ تِمے چھِ مُسلمان۔ تِموٕے کوٚر قرآن سۭتۍ پوٚز۔ قرآنٕے چھُ یہِ وَنان۔ سورہ نساء 103 آیت۔ نماز پٔرِتھ کٔرِو میٲنۍ ذِکر تھوٚد ؤتھِتھ بیترِ شیٚنگِتھ۔ یہِ شیٚنگِتھ ذِکر گٔے تٔسۍ، ییٚمِس رہبر پیوٚو۔ ییٚمہِ مقام سُر، تُہُنٛدُے شاہ چھُ پاک نیران۔ تُہُنٛد سۭتۍ تُہُنٛد دِل چھُ مُسلمان بنان۔ یُس کَرِ محاصرٕ، تَتھ وَنان علمدارِ کشمیر۔ یعنی کہِ بعض سُہ چھُنہٕ وٕچھان کٲلَس کالَس۔ سُہ چھُ یِوان دِل کِس حالَس کُن، ذِکرِ حق پَر زٮ۪و دِتھ تالَس، دٮ۪و راز ووٚن دَے زالَس کُن۔ تَوَے وَنان قرآن سورہ منافقن، یہِ زٮ۪و مُسلمان، سُہ چھُے نہٕ یَتھ وٕچھان کینٛہہ۔ یِہُنٛد دِل کَتہِ؟ گوٚو زٮ۪وِ ہُنٛد اسلام کوٚر تٔمۍ ترک۔ یہِ چھُ اقرارٕے یوت، تصدیٖق گژھِ دِل کَرُن۔ یِتھ کٔنۍ زٔمیٖنَس بیٚیہِ پھوٚل وَوو تیٚلہِ کھسٮ۪س، اگر ہیوٚر روٗد تہِ کھسہِ نہٕ۔ تِتھَے کٔنۍ ییٚمِس زَبہِ ہُنٛد اسلام آسہِ، تٔمِس چھُ سُہ ڈوٗن یا ڈوٗنِس گوٗج آسہِ، سُہ چھُ ژھوٚز۔ یا ڈوٗنِس گوٗج آسہِ، سُہ چھُ پۄختہٕ۔ گوٚو، یَتھ دِلَس منٛز عمل آسہِ، سُہ چھُ پۄختہٕ۔ یَتھ دِلَس منٛز گوٗج آسہِ، سُہ چھُ ژھوٚز۔ یا ڈوٗنِس منٛز گوٗج، سُہ چھُ ژھوٚز، سُہ چھُ زبٲنی، سُہ گوٚو کٔنٛڈ، سُہ لَگہِ نہٕ کُنی۔ کیٛازِ روحن چھُ قالوا بلیٰ کوٚرمُت۔ اَسہِ چھُ روح مُسلمان بناوُن۔ وٕنکیٚس چھُ ماہِ رمضان یِہوٚے روزدٲری ہُنٛد رٮ۪تھ۔ یہِ چھُ روح زِندٕ کرُن۔ یہِ چھُ روحس، یہِ چھُ وجوٗدٕچ عمل، یہِ چھُ روحٕچ عمل۔ یہِ چھُ دِلٕچ عمل، دِل پاک بناوُن۔ توے چھُ رہبر فرض عین، رہبر چھُ أمِس وَتھ ہاوان، رہبر چھُ أمِس ہَتھ ہاوان۔ وٕنکیٚس وٕچھو، دِل کوٚر زِندٕ، بایزید بسطامی راتھ دۄہ ووٚدُن، رابعہ بصری، اَتھ دِلَس منٛز بسوُن ذِکرِ حق۔ یِمو دِل پاک بنوو، تِم چھِ مُنافِقن نِش آزاد، تِم چھِ مومِن۔ سورہ منافقن آیت نمبر 3، زٮ۪و مُسلمان یِم دِل کٲفِر، یِمن چھِ مۄہر آمٕژ کرنہٕ۔ گوٚو، زٮ۪وِ چھُ اسلام، زٮ۪وِ چھِ لَے، زٮ۪وِ چھِ قٲری، زٮ۪وِ چھِ وَنان أسۍ چھِ شیخ الحدیث، زٮ۪وِ چھِ وَنان أسۍ چھِ حافظ، زٮ۪وِ چھِ وَنان أسۍ چھِ امام، أسۍ چھِ عٲلِم، زٮ۪وِ چھِ وَنان أسۍ چھِ پیٖر۔ یپٲرۍ چھِ یِہِنٛدۍ دِل مٔکٕرۍ، یِمنٕے آسہِ بس قہر و عذاب۔ تلاوت چھِ یَتھ قرآن شریٖفَس منٛز، یہِ چھُ قرآن، یِہوٚے چھُ قرآن۔ دَپان چھِ، کر سا یَتھ ماہِ رمضانَس منٛز تلاوت، تلاوت چھِ یِہوٚے، چون دِل گوٚژھ مُسلمان بَنُن، چون دِل گوٚژھ حق بَنُن، چون دِل گوٚژھ نہٕ بٲطِل آسُن، چٲنِس دِلَس منٛز گوٚژھ مٔکریار دوٗر آسُن، سۄ زٔنۍ آسہِ یا مرد آسہِ۔ رہبری چھِ زَنہِ تہِ فرض تہٕ مردَس، قرآن چھُ زَنہِ تہِ تہٕ مردَس، یہِ آیت گوٚو زَنہِ تہِ تہٕ مردَس۔ اَسہِ پَزِ غور فِکر کَرُن۔ اَسہِ پَزِ دٮ۪ماغَس کٲم ہیٚنۍ، یہِ مُسلمان وٕنکیٚس طوفان چھُ پنٛنِس جانَس۔ کیٛازِ مُسلمٲنی کٔر اول ریشی حضرت محمد عربی، تٔمۍ تہِ کوٚر یہِ دِلَس منٛز ذِکر۔ مےٚ ووٚن ٲخٕر، نبی وۄنۍ فرموو صلی اللہ علیہ وسلم ذِکرِ خفی۔ نبی فرموو صلی اللہ علیہ وسلم یہِ حدیث پاک، اگر فرض سُنت مُکمل تہِ آسہِ، اگر نہٕ دِلَس ذِکر آسہِ، چون ایمان چھُ ناقص۔ نبی فرموو صلی اللہ علیہ وسلم، ییٚمِس دِلَس ذِکر آسہِ، سُہ چھُ زِندٕ، ییٚمِس دِلَس ذِکر آسہِ، چھُ مۄردٕ۔ رسول کریم صلی اللہ علیہ وسلم فرموو، تۄہہِ اندر چھُ ماز ٹُکرا، صاحبو کوٚر عرض، کیٛاہ؟ دوٚپنکھ، دِل ییٚلہِ یہِ پاک بنہِ، گوٚو یہِ بنہِ صابنہِ سرٛان سۭتۍ، بنہِ ذِکرِ سۭتۍ۔ یہِ چھُ سورہ منافقون ترٛیٚیِم آیت۔ گوٚو چون دِل ہیٚکہِ نہٕ پاک بٔنِتھ اگر نہٕ اَتھ ذِکرِ حق گژھِ۔ یہِ دِل زانہِ حضرت اویس قرنی، دوٚیِم حضرت اویس ریشی، اول محمد عربی صٲب، دوٚیِم اویس۔ اویس قرنیَن تہِ کوٚر دِلٕے روشن۔ دِلٕچ یہِ رہبری ٲس حضرت اویس قرنی۔ اَکہِ دۄہ رسول کریم صلی اللہ علیہ وسلم پکان أکِس جنگلہٕ کِنۍ۔ صحابہ کرام سۭتۍ، جائیداد سۭتۍ۔ اَتی بیٖٹھۍ پتھر حضرت محمد عربی صلی اللہ علیہ وسلم چھِ ریشت۔ پتھر بیٖٹھۍ اَتہِ، دوٚپنکھ، مےٚ چھےٚ بوے یِوان شہرِ یمنٕچ۔ صحابیو کوٚر عرض، یہِ کیٛاہ چھِ دٔلیٖل یا رسول اللہ؟ دوٚپنکھ، مےٚ چھُ دوس، ییٚمہِ سُنٛد ناو چھُ حضرت اویس۔ صحابی گٔے حٲرتن، یار گٔے حٲرتن۔ دوٚپُس، اَسہِ چھُنہٕ سُہ ظٲہری وُچھمُتُے۔ أسۍ چھِ ژےٚ 24 گٲنٛٹہٕ سۭتۍ آسان، اَسہِ چھُنہٕ سُہ وُچھمُتُے۔ اما یہِ کم چشمہٕ آسہِ، یہِ کم دِل اوس؟ فرماوان چھُس، کیٛاہ حض، تٔمۍ چھا ژےٚ پتہٕ زانٛہہ نٮ۪ماز پٔرمٕژ؟ تٔمۍ چھا ژےٚ سۭتۍ مُلاقات کوٚرمُت، نٮ۪ماز چھَنا ژےٚ پتہٕ پٔرمٕژ؟ رسول کریم صلی اللہ علیہ وسلم فرماوان، فرماوان چھُ، سُے یوت چھُ سُہ میون یار، ییٚمِس نہٕ زانٛہہ مےٚ پتہٕ نٮ۪ماز قضا چھِ گٔمٕژ کِہیٖنۍ۔ اما ظٲہری اوس نہٕ کینٛہہ، ظٲہری مسجدِ منٛز اوس نہٕ کینٛہہ، ظٲہری کلام اوس نہٕ کینٛہہ، یہِ چھےٚ رہبری۔ دِل تہٕ دِل اوس رلیومُت، شاہ تہٕ شاہ اوس رلیومُت، دِل چیو چشمو سۭتۍ اوس سُہ رسول کریمس برونٛہہ کنہِ۔ تُہُنٛد روح، تُہُنٛد دِلٕچ، تُہُنٛد اصلی عادت ٲس نبیَس پٔتۍ کِنۍ نوان۔ سُہ اوس نہٕ قضا تٔمِس گژھان رسول کریم سٕنٛدِس سۄسَن۔ سورہ مزمل آیت نمبر 8، یہِ تنہٲیی مال ترٛٲوِتھ عیال تہٕ یار سُنٛد دۄد ہٕنٛز کٔرِو یاد۔ یہِ کُس رازا چھُ؟ یِہوٚے چھِ کَتھ یۄس اولیاہن تہٕ صوٗفیَن تہٕ ریشن نِش ٲس۔ ییٚتٮ۪تھ ظٲہری لوٗکن تہِ ٲس نہٕ یارن صاحبن تہِ پَیی حضرت اویس کِتھ کٔنۍ چھُ رَلان محمد عربی سۭتۍ۔ پتہٕ گٔے تِمے بیدار، یِمو بیعت کٔر، یِمو رہبری کٔر۔ بیعت وَنان أتھۍ، بیعت چھِ أتھۍ حقس۔ دوٚپنَس، سُے یوت چھُ أمِس نہٕ مےٚ سۭتۍ نٮ۪ماز زٕہٕنۍ چھےٚ قضا کٔرمٕژ۔ دوٚپمَس، ہے صاحبیو، عزت تہٕ احترام کٔرِو ریشن۔ اَپٲرۍ محمد عزت احترام، ریٖشہِ چھُ راز، یہِ ریٖشہِ چھُ راز، ریٖشہِ چھُ اکھ، یعنی کہِ اکھ معجزٕ، اکھ پاور۔ تۄہہِ چھو پتہ، 72,000 فرشتہٕ آسن سۭتۍ در محشر حضرت اویس قرنی۔ فخر الاعظم، یُس رحمت تہٕ طاقت شاہ ولایت کران روایت۔ یہِ معجزٕ اکھ، یہِ کرامت اکھ، کُس علم آو رسول کریم صلی اللہ علیہ وسلم عطا کرنہٕ؟ ظٲہری طور نہٕ برونٛہہ کُن۔ پتہٕ چھِ فرمان رسول کریم صلی اللہ علیہ وسلم، فرماوان چھُ، یہِ چھُ سُہ راز، یِم چھِ تِمے علم۔ اویسٕے نِش اوس سُہ علم، ییٚمہِ سۭتۍ یہِ وٕچھان اوس، چار ذکرا علم لوٚب یِم سِر۔ ییٚمہِ سۭتۍ برونٛہہ کنہِ اوس رسول کریم صلی اللہ علیہ وسلم، ظٲہری لوٗکن اوس نہٕ اَتھِ یِوان کینٛہہ۔ یہِ چھِ سِرِ الٰہی۔ بہٕ چھُس ریٖشت اَکہِ دۄہ وَنان، حضرت رسول خدا صلی اللہ علیہ وسلم فرماوان یارن، مےٚ چھُ ظٲہری طور رۄبَس برونٛہہ کُن کھڑا گژھُن پردس منٛز۔ یہِ میون جامہ مبارک نِزِ حضرت اویس قرنیس۔ تَمہِ پتہٕ نیران حضرت شاہ ولایت حضرت عمر۔ تَمہِ پتہٕ ییٚلہِ درٛاے، اَتھ جنگلس منٛز ژھانٛڈان، وَتہِ ٲسۍ سونٛچان، اما اَسہِ چھُنہٕ یہِ وُچھمُتُے۔ جنگِ احدس منٛز تہِ اوس نہٕ کینٛہہ، جنگِ بدرس منٛز اوس نہٕ کینٛہہ، جنگِ خندقس منٛز اوس نہٕ کینٛہہ، یہِ کیٛاہ رازا چھُ؟ یہِ کُس سِرا چھُ؟ ریٖشت چھُ الگ رازا اکھ۔ اَتٮ۪تھ چھِ سٲری ولی، صوفی، یِم تہِ کانٛہہ آسن، تِم چھِ اَتٮ۪تھ، یعنی تھرِ منٛز آسان، یہِ چھُ پاور، یِتھ کٔنۍ اکھ پاور لوکہٕ چھُ آسان، یِتھ کٔنۍ لوکہٕ گاش چھُ آسان، گاش چھِ سٲری، ہیٚنٛدۍ تہِ تہٕ مُسلمان تہِ۔ یہِ گاش چھُ سارنٕے۔ دَنہِ مبارک کوٚر شہیٖد رسول کریم صلی اللہ علیہ وسلم۔ ییٚلہِ اوٚتَتھ وٲتۍ، اَتی پَژھیونُکھ، أمۍ اوسُکھ دوٚپمُت، أمِس چھُ نِشان اَتھَس پٮ۪ٹھ، بیٚیہِ چھُس مَس زیوٗٹھ۔ یہِ چھِ یِمَن، یِم چھِ وٕچھان أمِس، یہِ اوس پولاد، أمِس چھِ وٕچھان، دَپان چھِ، مَس کوٗتاہ چھُس یہِ، اَتھَس چھِس وٕچھان نِشان۔ أمۍ کوٚر سوال، دوٚپمَس، تُہۍ کَم چھِو؟ دوٚپنَس، أسۍ حظ چھِ یارِ غارِ حضرت محمد عربی صلی اللہ علیہ وسلم۔ دوٚپنَس، پٔزۍ پٲٹھۍ چھِوا تُہٕنٛدۍ یار؟ دوٚپنَس، أسۍ حظ چھِ یار تُہٕنٛدۍ۔ دوٚپنَس، مےٚ ؤنۍتو، قد کوٗتاہ اوس محمد عربس؟ یِم چھِ ظٲہری قد کران بیان، اَتھ پٮ۪ٹھ گٔے نہٕ مطمئن حضرت اویس قرنی کِہیٖنۍ۔ یِم چھِ برٛونٛہہ کران یِمن بیان، برٛونٛہہ کِژھ آسس، یِمو کٔرۍ ظٲہری برٛونٛہہ سۭتۍ، اَتھ پٮ۪ٹھ تہِ گٔے نہٕ مطمئن کِہیٖنۍ۔ کیٛازِ من الظلمات الی النورٕچ کَتھ چھِ وَنان حضرت اویس قرنی۔ یہِ چھُ سُہ تَن دِلچہِ کَنٕچ کَتھ وَنان۔ یہِ چھُ پٔزۍ پٲٹھۍ روحانیتٕچ کَتھ وَنان۔ حٲرتن گٔے حضرت عمر۔ شاہ ولایتو فرموس نہٕ، یعنی کہِ خبردار، سارنٕے مومنن سربراہ شاہ ولایت، تِم تہِ گٔے حٲرتن۔ پتہٕ چھِس فرماوان، تُہۍ ؤنۍتو مےٚ، تُہۍ ٲسوا جنگِ احدس منٛز؟ یِم ٲسۍ وَتہِ سونٛچان، روحانیت وَنان یہِ سورہ کہف، ییٚتٮ۪تھ موسیٰ تہِ روو حضرت خواجہ خضرس نِش، یہِ چھُ علم آسان۔ دوٚپنَس، تُہۍ ٲسوا جنگِ احدس منٛز؟ یِم ٲسۍ وَتہِ یی وَنان، یہِ اوس نہٕ جنگِ احدس منٛز۔ دوٚپنَس، ٲسوا؟ دوٚپنَس، أسۍ ٲسۍ تٔمِس سۭتۍ سۭتۍ۔ دوٚپنَس، تَتہِ کیٛاہ واقعہ بَنیو؟ دوٚپنَس، دَنہِ مُبارک اوس شہیٖد محمد عربس۔ دوٚپنَس، تۄہہِ کیٛاہ کوٚروٕ؟ یِم کیٛاہ وَنان؟ یہِ چھُ مٕژراوان پَنُن ٲس، اَتہِ وٕچھان سٲری دَنٛد أمۍ شہیٖد کٔرمٕتۍ۔ اَتھ وَنان عشق، اَتھ وَنان فدٲیی۔ أمی لوٚب خۄدا، تیٚلہِ چھُ اویس روشن وٕنکٮ۪س۔ دوٚیِم ریٖشی۔ اویس سٕنٛز شان، از فدا، أمِس ٲس پتہ رسول کریم سٕنٛز ذات کیٛاہ چھِ، ریٖشی کیٛاہ چھِ۔ سٲری دَنٛد کٔرِم شہیٖد۔ پتہٕ چھِس یِم جامہ مبارک پِلناوان، ییٚلہِ سوالُک کٕم جواب دِوان۔ دوٚپُس، یہِ حض دیُتُے رسول کریم صلی اللہ علیہ وسلم، دوٚپنَے اُمتس کرُن داغ۔ ییٚلہِ حضرت اویس قرنی جامہٕ ترٛاوان پتھر تہٕ أچھ وسان، أچھ سجدٕ ترٛاوان اَتھ جامس پٮ۪ٹھ۔ ییٚلہِ واریاہ ٹایم گژھان، حضرت عمر أمِس کھۄرس تھوڑا کشان۔ کہِ ژیر گوٚو، یِم وۄتھان تھوٚد۔ دوٚپنَس، اے عمر، پُٹھٕ کوٚرُتھ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، اگر ژےٚ مےٚ دوٚیِم سجدٕ دِژوتھ، بہٕ اوسُس دوٚیمِس سجدَس، اگر دوٚیِم دِژوتھ، بہٕ کَرٕ ہا سٲرٕے اُمت از دوزخ خلاص۔ اما یہِ کُس علما اوس؟ اُہُنٛد داغ کیٛاہ اوس؟ دوٚپنَس، وۄنۍ کٔر مےٚ توتہِ کینٛژھا اُمت آزاد، ییٖتۍ یَتھ جنگلَس منٛز یِمَن جانوَرَن ہوٗن چھُ، ییٖژاہ گژھِ اُمت آزاد۔ گوٚو، اَمیُک معنی گوٚو، رہبری گژھِ عام، رہبر یِن تِم، یعنی کہِ خۄداے سٕنٛدۍ ٹٲٹھۍ، یِمَن نِش رَٹَن بیعت لوٗکھ تہٕ تِم گژھن آزاد۔ دوٚپنَس، وۄنۍ چھُ یہِ دوٚیِم سجدٕ کَرُن ٲخرتَس حضرت محمد عربس۔ یہِ چھِ راز۔ یہِ کٔرِو داد ہیٚچھ، حیض پوٚزے اویس کران۔ اویسی علم۔ ظٲہری چشمہٕ آسنہٕ وٕچھمُت۔ ظٲہری نماز تٔمِس پٔرمٕژ، یہِ کُس رازا چھُ، یہِ چھِ رہبری، یہِ چھِ ریٖشت، یہِ چھُ مقام، یُس تۄہہِ طٲلبن دِنہٕ آو۔ اَتھ کٔرِو رٲچھ۔ یہِ چھُس بہٕ زَنٮ۪ن مردن۔ تَتہِ رَنہِ نہٕ ظٲہِر، تَتہِ گژھِ روٗدٕ رُلان، تَتہِ گژھِ دِل تہٕ دِل رَلُن۔ تُہۍ مہٕ سٔجِو زبٲنۍ تہٕ لَیہِ نہٕ کٲری، توتہٕ لَیہِ لَگہِ نہٕ تور کُنہِ۔ تَتہِ چھُ گرٛٮ۪کناوُن پَنُن وجوٗد۔ تَتہِ چھُ گرٛٮ۪کھ اَنٕنۍ پنٛنِس کلمَس، یِتھ کٔنۍ أکِس لیٚجہِ منٛز ماز پاکوان چھُ۔ ۂرسہٕ چھِس بَناوان، یِتھَے کٔنۍ گژھِ سٲنِس وجوٗدَس ۂرسہٕ پَنُن کلمَس اَنان۔ تیٚلہِ زٲنِو تُہۍ ؤسِتھ کیٛاہ گٔے۔ یِہوٚے ریٖشت چھےٚ وٕنکٮ۪س، ریٖشی علمبردٲری چھےٚ وٕنکٮ۪س، یِہوٚے فخر چھُ۔ ریٖشت چھےٚ رازِ الٰہی، صدقہٕ خدایَن تہٕ رسوٗلَن پنٛنٮ۪ن ٹاٹھٮ۪ن ہُنٛد عطا کوٚرمُت آز اَسہِ۔ یِہوٚے مقام، یِم مقام دِتۍ اَسہِ، مقام کٔرِو رٲچھ۔ مقام سۭتۍ گٔے یارِ غار تہِ لاجواب۔ مقام چھُ راز۔ مقام چھُ کتھ دِژٕن اشارٕ ابو ہریرہس۔ دوٚپنس، ابو ہریرہ ونان، اکھ علم ووٚن مےٚ نبی صلی اللہ علیہ وسلم، سُہ ہٮ۪کہٕ بہٕ ؤنِتھ، بیٛاکھ اگر ونہٕ مےٚ ژٹن گردن۔ یِم چھِ سِرِ الٰہی۔ مقامن منٛز چھُ مقام۔ اکھ گوٚو بیعت آسہِ سارنٕے، صاحبن یارن، سارنٕے گٔے بیعت۔ صرف بیٛاکھ گوٚو سُہ مقام یُس ریٖشت عطا آو کرنہٕ۔ ییٚتٮ۪تھ نہٕ خۄدایس پردَے روٗد۔ ییٚتٮ۪تھ رسوٗلِ کریم سُنٛد روبہ روس۔ ییٚتٮ۪تھ نبی وَنان، اُویسٕے یوت گٔے نہٕ مےٚ نِش نماز قضا۔ یِتھَے کٔنۍ چھِ رٔلِتھ آسان خۄدا و رسوٗل و ریٖشت۔ یِمن چھَنہٕ وننٕچ ضروٗرت، یِمن چھَنہٕ پرنٕچ ضروٗرت، یِمن چھُ مقام، یِمن چھُ کُنہِ کتھا دِوان ییٚتٮ۪تھ قرآن تَمہِ تعریٖف، حدیث تعریٖف، ییٚتٮ۪تھ یِم صرف خۄدایَس شیٚیو طرفو وٕچھان چھِ۔ یِمے چھِ شرکہٕ نِش پاک، یِہِنٛدۍ دِل چھِ فدا از خدا، یِمن چھُ دوٚگنیار ختم، یِم چھِ صرف خۄدایَتٕے یوت وٕچھان اور رسوٗلِ کریم صلی اللہ علیہ وسلم۔ تہٕ تِمے زانن بیٚیہِ کیٛاہ۔ بہٕ چھُس تَوَے یہِ قرآن تِلاوت ییٚتٮ۪تھ چھِ رازِ الٰہی۔ وۄنۍ یۄس کرنی چھِ ہستی، پتہٕ چھُس حضرت عمر روایت فرماوان عمر، دپان چھُس، اے اویس، اَسہِ کر دعا۔ یہِ چھےٚ نصیحت حضرت اویسٕے ونان پتہٕ، اللهم اغفر لكافة وللمؤمنين وللمؤمنات وللمسلمين، یعنی کہِ تُہۍ کٔرۍزیو زَنہِ تہِ ٲسۍ دعا کران مردس، زَنہِ تہِ ٲسۍ علم کتھ باوان مردس، یِم نہٕ شرک گژھِ۔ زَنہِ تہٕ مردس، نرس تہِ تہٕ مردس تہِ ہٲوزِ وتھ خدایس۔ پتہٕ تھوٚونس اتھٕ پٮ۪ٹھ، دوٚپنس، بے شک چھُ چون شان بُلند۔ بُلند۔ تیوٗتاہ گوٚو مٲیِل حضرت عمر۔ دپان، یوٗت گوس بہٕ مٲیِل، یوٗت رسوٗلِ کریم صلی اللہ علیہ وسلم ییٚمہِ سۭتۍ پکان اوس، یوٗتاہ بہٕ مجھے کتھِ سۭتۍ مٲیِل گوس محمد عربی اوسُس۔ حضرت عمر ودان۔ دوٚپنس، کیٛاہ میٲنۍ یہِ خلافت ہیٚیا کانٛہہ مٔلۍ ژۄچہِ کھنٛڈِ؟ دپان چھُس، اویس چھُنہٕ، ژےٚ چھے شان دِژمٕژ خۄدایَن، ژےٚ چھُے فیٖلڈ۔ یعنی کہِ دپان، ژےٚ چھے زبردست طاقت قوت خۄدایَن دِژمٕژ۔ یِم گٔے ریٖشی، یِم گٔے صوٗفی۔ ریٖشن خلاف ؤنِو، صوٗفین خلاف ؤنِو، ریٖشی چھُ علم، ریٖشی گوٚو انعام، ریٖشی گوٚو پاور، صوٗفی گوٚو پاور۔ یِم چھِنہٕ یِم صوٗفی تُہۍ یِمن وَنان چھِو جِنہٕ پیٖرن، تُہۍ چھِو وَنان صوٗفی یِمن نفر پرستن پیٖرن، تُہۍ چھِو سحر کران صوٗفی وَنان، تُہۍ چھِو یِم محفلہٕ مناوان، صوٗفی کلام بوزان، یَپٲرۍ جِن زِندٕ کران، سحر کران، تِم چھِو شیطان۔ صوٗفیَس ہیوٗ پرہیزگار چھُنہٕ زٔمیٖنہِ اندر کٕہٕنۍ۔ کیٛازِ شریعت اولیاء چھُ پرٛارُن خوابس، اگر أمِس غلط گژھِ۔ صوٗفی ریٖشِس چھُ برٛونٛہہ کنہِ من الظلمات الی النور، گٹہِ منٛز گاش، أمِس چھِ أتی ژھاے یِوان۔ اگر أمِس کینس منٛز فرق گژھِ، أمِس چھُ پٮ۪وان آورُن کَرُن، أمِس چھُ واپس پٮ۪وان کَرُن۔ شریعت اولیاء تہِ ترٛہڑیو ریٖشس نِش۔ شریعت اولیاء تہِ ترٛہڑیو، شریعت اولیاء تہِ دَڑیو نہٕ صوٗفیس نِش۔ شریعت اولیاء تہِ دَڑیو، ییٚتہِ اوس حضرت سلطان عارفین، ییٚتہِ عارف بوٗٹھ ٲسۍ کَڑان نار پٮ۪ٹھ، پَتہٕ ٲسۍ واتان علمدار سٕنٛدِس روضس۔ ریٖشت چھِ زبردست راز، ریٖشت چھُ زبردست۔ اَکہِ دۄہ حضرت سلطان عارفینس بابا داوودی خواجہ وَنان، دوٚپنَس، مےٚ وُچھ رسوٗلِ کریم صلی اللہ علیہ وسلم۔ مےٚ وُچھ سورُے، صرف یہِ نوٗر دیٖنہِ ولی، ییٚمِس سُہ فرمان نغمے چھُ کَڑان، پَتہٕ چھُ فرمان گۄڈَے واتان سارے شریٖف۔ مےٚ ووٚن، تہٕ یہِ کیٛاہ چھُ؟ دوٚپنَس، ژٕ کیٛاہ زانَکھ؟ 40 دۄہَن ژوٚن چِلَس۔ 108 دۄہَن ژایہِ چِلَس۔ پَتہٕ دوٚپنَس، مےٚ وُچھُے بٕڈٕ ناگ نایہِ منٛز بیٚیہِ حضرت محمد عربی، بیٚیہِ وُچھُم تۄہہِ۔ دوٚپنَس، سُے چھُے حضرت علمدار۔ دوٚپنَس، یہِ کیٛاہ دٔلیٖلا؟ دوٚپنَس، یہِ چھُ نوٗر آسان، یہِ چھُ صوٗفی روح۔ یِم چھِ وٕنکیٚس یِم جِنہٕ پیٖر غلط وَنان۔ یِم چھِ زُہدٕ پیٖر غلط وَنان، اَسہِ گوٚژھ صوٗفی، صوٗفی چھُ نوٗر، صوٗفی چھُ تجلی۔ صوٗفی سٕنٛز تربیت گژھِ آسٕنۍ، تیٚلہِ گژھِ صوٗفی۔ ریٖشہِ سٕنٛز تربیت گژھِ آسٕنۍ، تیٚلہِ وٕچھِ ریٖشَس۔ یہِ چھُ آسان پاور اکھ، پاورس نِش ہیٚکہِ نہٕ کٲنٛسہِ، ظٲہری پاور چھُ خطرناک، اگر اتھ تھپھ کرو یہِ زالہِ۔ یِتھَے کٔنۍ چھُ اکھ پاور ریٖشی، صرف أمِس چھِ سختی تہٕ مُصیٖبت رٹان۔ أمِس چھُ طوٗفان، أمِس ریٖشَس، أمِس چھُ یِوان علم دِنہٕ اَمہِ موٗجوٗب، اگر یہِ اکھ کرِ، طٲلب ہیٚکہِ نہٕ دٔرِتھ، طٲلبس چھُ أمِس نِش جاے۔ ریٖشی چھُ سورُے پہاڑ رٹان، مُصیٖبت رٹان، صرف اکھ یِمن بچاونہٕ خٲطرٕ، اکھ اِنسان بچاونہٕ خٲطرٕ، راہہِ راستٕچ وتھ ہاونہٕ خٲطرٕ۔ تٔتھۍ وَنان قرآن پرُن۔ یِہوٚے گٔے قرآن شریٖف۔ ریٖشن آیہِ سختی، کنہِ تانہٕ پم۔ نوٗر رٹہِ نتہٕ کنہِ، نوٗر رٹہِ تانہِ، ییٚتہِ پیٚیہِ توٗرس زٕژ۔ یعنی کہِ سوٗر گوٚو توٗرس۔ وۄنۍ وۄنۍ چھَنہٕ کَتھٕے، اگر میٛٲنۍ ریٖشَس دِل پھُٹرار گژھِ، طوٗفان وَسہِ اَسہِ۔ أمِس چھُ آسان مقام طے، کلمہٕ کھۄلہِ حٲصِل کوٚرمُت، من الظلمات الی النور۔ أمِس چھُ کلمے سوٚن، أمِس چھُ قرآنُک حق، پٔزۍ پٲٹھۍ قرآنُک نوٗر حٲصِل کوٚرمُت۔ سورہ عنکبوت آیت نمبر 55، یِم میٛانہِ روشن آیتہٕ کِہیٖنۍ سیٚنہٕ علمک۔ ریٖشَس سۭتۍ محبت چھُ نوٗرَس، ریٖشَس سۭتۍ عشق چھُ فرض عین۔ ریٖشَس چھُ فدا بنان، ریٖشَس چھُ آسان نوٗر خزان، خدا سُنٛد خزان، یہِ چھُ خداے نہِ منوری کٔرمٕژ آسان۔ ریٖشَس چھےٚ ڈائریکٹ تربیت ریٖشہِ عالی مقام رسول کریم۔ یہِ چھُ سیٖر الہی۔ اول ریٖشہِ، تَوَے گٔے حٲرتن تَتہِ سٲری۔ بہٕ چھُس تَوَے کوٗشِش کران یوٗت پَنُن پان، پَنُن پانَے وُچھ تہٕ کیٛاہ اوس حضرت اویس یمنہٕ منٛز اوس سُہ بوزان، یوٗت اوس دِلُک کَن، بانگ ٲسۍ پَران مدینہ منور، یعنی کہِ مسجد نبی اوس لاگان نماز۔ اگر کُنہِ جایہِ آہ اوس گژھان رسول کریمس، یعنی وَتہِ پَکنَس منٛز ہُم ٲسۍ کران واے، یعنی کہِ ییٖژ اوس رٲبطہٕ حضرت اویس کرنی، یِتھَے کٔنۍ چھِ ریٖشَس تہٕ ذات، یِتھَے کٔنۍ چھُ نبی صلی اللہ علیہ وسلم ریٖشَس نِش دوٗر کِہیٖنۍ، أمِس چھُ سۭتۍ سۭتۍ مشورٕ۔ خدا رسول سۭتۍ مشورٕ۔ بہٕ چھُس طٲلبن وَنان، ریٖشَس چھِ سِرِ الہی۔ یِمو کوٚر تَوَے ریٖشی تہِ سران، سورہ منافقون آیت نمبر 3، یہِ زٮ۪و مُسلمان یہِ دِل کٔرِتھ۔ تُہُنٛد دِل اوس مُسلمان۔ تُہٕنٛدِس دِلٕچ کوٚر رٲبطہٕ اوس رسول کریٖمس۔ تُہٕنٛدِ دِلچہِ چشمُک رٲبطہٕ اوس محمد عربس۔ تُہٕنٛدِ دِلکہِ رٲبطہٕ اوس محمد عربس، یِتھَے کٔنۍ چھُ ریٖشَس۔ تہٕ ریٖشَس چھُ پوشیٖدٕ آسان۔ ریٖشَس چھُ پوشیٖدٕ راز۔ یہِ چھُ پوشیٖدٕ، یہِ وَنی نہٕ کٲنٛسہِ کینٛہہ۔ نَتہٕ چھُ سورُے چشمو وٕچھان۔ وٕچھِتھ چھُ وُن لاگان۔ وٕچھِو تُہۍ۔ بوزان چھُ، بوٗزِتھ چھُ ژوٚر لاگان۔ یہِ چھُ أمِس پردٕ آسان رسول کریم صلی اللہ علیہ وسلم۔ أمِس چھُ آسان یہِ علم۔ نبیو فرمومُت اوس۔ أمِس چھُ سورُے وٕچھِتھ آسان۔ تَمہِ پَتہٕ کیٛاہ چھُ وٕچھِتھ چھُ یہِ دَپان، نہ، گُناہ گار گوٚژھ آزاد گژھُن۔ بوٗزِتھ چھُ یہِ گُناہ گار گوٚژھ آزاد، گوٚژھ نہٕ قتل گوٚژھ۔ ریٖشی چھُنہٕ یَژھان کٲنٛسہِ طٲلبَس وُڑُن۔ ریٖشی یَژھِ نہٕ پنٛنہِ باغُک کُل ژَٹُن۔ صرف یہِ گژھِ بدنصیٖبی طٲلبَن یَژھان۔ ریٖشی چھُ آسان علمہٕ سۭتۍ منور۔ یہِ چھُ آب سمندر آسان، أمِس کیٛاہ گژھِ؟ یُس فدا بَنہِ آز ریٖشَس، سُے چھُ ہدایت وٕنکیٚس۔ بہٕ چھُس بار بار وَنان، تَوَے ووٚن مےٚ سارنٕے طٲلبَن، یور سوٗرٕ زانہِ سُے، سورہ منافقون آیت نمبر 3، یہِ زٮ۪و مُسلمان یہِ دِل کافر۔ یِم چھِ مورٕ۔ گوٚو یَتھ دِلَس منٛز مٔکریار حسد بغض آسہِ، یُس دِل نہٕ نٮ۪مازِ منٛز صحیح آسہِ، یُس دِل نہٕ روزَن منٛز صحیح آسہِ، یُس دِل نہٕ زکاتَس منٛز صحیح آسہِ، یُس دِل صرف آسہِ شیطانُک منوری بنیومُت، مٲیِل، یُس دِل دُنیاہَس کُن مٲیِل، یُس کوٗر صوٗرت پسنٛدی کُن مٲیِل، یُس مالَس سۭتۍ مٲیِل، سُہ دِل چھُنہٕ مُسلمان۔ یَتھ دِلَس صرف لایہِ تہٕ کٲری مٲیِل، دُنیاہَس ہاونہٕ خٲطرٕ، دُنیاہَس یعنی کہِ دُنیاہٕچ خۄددٲری بناونہٕ خٲطرٕ، دُنیاہٕچ سلام رٹنہٕ خٲطرٕ، تِم دِل چھِنہٕ مُسلمان۔ یَتھ دِلَس منٛز پرہیزگٲری آسہِ۔ یِم چھِنہٕ پیٖر سیاہ پیٖر یِمو جنڈٕ لٲگۍ تہٕ بس لگہِ مٔتۍ أسۍ۔ ییٚلہِ یِم ژوٗر تہٕ ریٚچھ کم، ییٚلہِ یِم ریٚچھ ژوٗر کم، یِم چھِ پٔزۍ پٲٹھۍ علمدار۔ یِم چھِ سٲری غلط۔ یِم چھِ کلام بوزان، زِندٕ کران زِندٕ۔ یُس پٔزۍ پٲٹھۍ عاشق آسہِ، سُہ چھُ روشن۔ تٔمِس چھُ دِل روشن۔ تٔمِس چھُ دِل، تٔمۍ دِل چھُ چشمن گاش۔ تٔمِس کیٛاہ کرِ دُنیا؟ سورُے دُنیا آسہِ اکھ طرف۔ تٔمِس چھُ آسان نوٗرس سۭتۍ میلُن، خدایَس سۭتۍ میلُن۔ تِتھَے کٔنۍ گژھِ طٲلبَس تہٕ أمِس ریٖشَس میُل آسُن۔ یِمن گژھِ شمع تہٕ پروانہٕ بنُن۔ شمعٕکۍ پٲٹھۍ گژھن یِم دَزٕنۍ، تیٚلہِ ترِ یِمن ریٖشَس فِکرِ۔ یہِ چھُ یہِ سِرِ الہی، اَتہِ رٲیِج سٲری، اَتہِ زانہِ اویسٕے یوت ریٖشہِ کیٛاہ۔ ہاں؟ اویسَس دَپیوکھ ریٖشَس، دوٚپنَس، حضرت عائشہ، حضرت فاطمہ زانٮ۪س۔ اشارٕ دیُتنَکھ۔ تَوَے چھِ حضرت عائشہ فرماوان، میون آفتاب اوس رۄخ کھسان، تٔمِس ٲس پتہ اَنہِ گَٹہِ منٛز چھُ آفتاب نیران، من الظلمات الی النور محمد عربی سُنٛد۔ گَٹہِ منٛز گاش۔ حضرت فاطمہ ہس وَنیو، قد کیٛاہ چھُ حضرت رسول کریم صلی اللہ علیہ وسلم؟ دوٚپنَکھ، مےٚ تھوٚو اَکہِ دۄہ ایوانِ شریف چھُ راز کَلَس پٮ۪ٹھ، مےٚ وُچھ پننہِ پایہِ فرشَس، پَنُن سر وُچھُم عرشَس۔ یہِ چھُ سِرِ الہی۔ اور ہیٚکہِ حضرت شاہی ولایت فرمان ریٖشَس پٮ۪ٹھ، اَکہِ دۄہ نیران حضرت علی شیرِ جبار یِم صوٗفیَن، مومنَن ہٕنٛدۍ پریزیڈنٹ چھِ، صدر چھِ، تِم تہِ گٔے حٲرتن۔ اَکہِ دۄہ واتان رسوٗلِ کریٖمَس برونٛہہ کُن، فرماوان چھِس، اے یا رسول صٲب، کیٛاہ میٲنِس جہادَس چھا کانٛہہ ثواب؟ مےٚ کوٚر جہاد۔ دوٚپنَس، تُہۍ کیٛاہ علی وَنان؟ تلوار پھٕٹرٕن۔ دوٚپنَس، بہٕ لگہٕ ہا تِمَن ؤنِتھ، یِم معراج سۭتۍ چھِ، ریٖشِک چھُ آسان معراج۔ أمِس چھُ دٔچھُن تہِ خۄدا تہٕ کھووُر تہِ سارنٕے طرف۔ صرف ؤنِتھ چھُنہٕ ہٮ۪کان کٲنٛسہِ۔ اَتھ چھُنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ حضرت خلیفہ اول صدیق اکبر فرماوان چھِ، یا رسول، ژےٚ دَپٮ۪تھ بہٕ ہٮ۪کہٕ نہٕ وُرِتھ زانٛہہ، بہٕ کیٛازِ سوٗزتَس تَمہِ علمہٕ نِش بے خبر، ییٚتٮ۪تھ خۄدایَس پردے چھُ۔ دوٚپنَس، اے صدیق، تُہۍ ٲسِو بُزرگ، تُہۍ أنِو نہٕ بار۔ تَوَے کھیوٚن قسم، میٛانہِ گرٕ منٛز تہِ گژھِ نیرُن موزٕ پتہٕ درٛاے حضرت عائشہ۔ سۄ گٔے کینٛژھا سۄ محرم ریٖشَس۔ اَمہِ پتہٕ چھِ راضی۔ تَمہِ پتہٕ ریٖشی راضی، ریٖشن منٛز ریٖشی۔ اَکھ گٔے ریٖشی، ریٖشن منٛز تہِ درٛاو ریٖشی۔ گوٚو کانٛہہ درٛاو، یعنی کہِ ترٛٮ۪ن پاور، کانٛہہ درٛاو ژور۔ شِشِر۔ یِمنٕے منٛز چھِ فنا فی اللہ، تِم فنا فی اللہ، یِم فنا فی اللہ نٔر ژھۄپہٕ اکھ گژھِ نہٕ کینٛہہ۔ بقا فی اللہ، صمد میر، وہاب صٲب، احد زرگر، یِمے گٔے صوٗفیت۔ یِم پٔزۍ پٲٹھۍ أزِکۍ جِنہٕ پیر چھِ کِتاب لیکھان، أسۍ گٔے قلم کھیٚتھ سۭتۍ، سُہ مانہٕ نہٕ بہٕ کینٛہہ۔ صوٗفی گوٚو، صوٗفی کلام چھُ وٕچھِتھ کلام، تجلی نوٗرس۔ صوٗفی کلام چھُ مقام، صوٗفی کلام چھُ خۄداے سٕنٛدِس جلوس۔ عرشہِ پٮ۪ٹھ فرشس تام چھےٚ نظر یَلہٕ صوٗفیَس۔ تِم گٔے کلام۔ تِمے چھِ یِمے بٔڑۍ بٔڑۍ صوٗفی ٲسۍ، رحیم صٲبَس، وہاب صٲبَس، یِمَن خلاف۔ یِمو چھُ کلام مقامس کوٚرمُت، یِمو چھُ سوٚرمُت تِتھَے کٔنۍ تِمَن کلامَن، تِمَن چشمَن تعریٖف کٔرِتھ یِم اویسَس آسہٕ۔ یِم چھِ کانٛہہ اویسَس ٲسۍ، یِمے ٲسۍ گٔے یِمَن حاصِل۔ صوٗفی ریٖشی۔ تہٕ یُس ریٖشَس نِش مقام رَٹہِ، یُس تہِ مقام رَٹہِ، پَتہٕ روزِ یہِ سراب۔ بے شک فرموو رسوٗلِ کریٖم صلی اللہ علیہ وسلم ریٖشَن۔ فرموونَکھ، اگر أمِس ٲخری شاہ تہِ آسہِ زٔمیٖن پٮ۪ٹھ، توٚتام ژانَن نہٕ مزارَس، یوٚت کال أمِس بہٕ پردٕ ہٹاو۔ خۄدا تہٕ رسوٗل ٲسِن یَتھ جماعتَس۔ اَتھ مقامَس کٔرِو رٲچھ۔ یہِ مقام وول چھُ دورِ وۄنۍ، کورِ چھےٚ یَتھ منٛز لٔڑِتھ چھےٚ، یِم فیٖلڈ کران چھِ، یِم مرد فیٖلڈ کران چھِ، تُہۍ چھِو پتہ تُہۍ کیٛاہ چھِو زِندٕ کران۔ کانٛہہ کٲنٛسہِ وَنان، ژٕ پھِر تٔمۍ سُنٛد دِل واپس، تُہۍ چھِو خۄدایَس کُن دِل نِوان، تُہۍ چھِو محمدَس کُن دِل نِوان، تُہۍ چھِو زِندٕ کران سُہ راز یُس روشن، یَتھ مُشتاق چھُ خۄدا۔ خۄدایی چھُ مُشتاق دِلٕچ عمل کرن وٲلِس۔ نبی چھُ مُشتاق سٲنِس دِلٕچ عمل کرن وٲلِس۔ صرف یِہوٚے چھُ تۄہہِ زِندٕ کران، تُہۍ چھِو یِہوٚے فیٖلڈ کران۔ یُس دِلٕچ عمل کرِ، أمِس چھُ خۄدا مُشتاق، رسوٗلِ کریٖم مُشتاق، مومِن مُشتاق۔ یَتھ فیٖلڈَس لٔگِس، فیٖلڈَس چھُس بہٕ وَنان، پَنُن کَتھ روٗزِو وَنان، زَر زَر دِیِو۔ مردَن چھُس وَنان، سارنٕے ڈِسٹرکَن منٛز، أکسٕے جایہِ مہٕ گٔژھِو محدوٗد، أکِس بیٚیِس تام واتنٲیِو کَتھ، اَمہِ نٮ۪بَر نٮ۪بَر نیٖرِو۔ اگر کُنہِ جایہِ 10 نفر چھِ، تہٕ پتہٕ مہٕ روٗزِو تُہۍ أتی، بلکہِ یِمن بیٚیہِ 10 گژھن بیٚیہِ 10ن وَنٕنۍ۔ اگر کورِ 10 چھِ، یِم گژھن بیٚیہِ 10ن وَنٕنۍ ڈِسٹرکن منٛز، کیٛازِ ترٛیش چھےٚ تہِ آسان کۭژاہ، تیٚلہِ درٛاو یہِ نار، یہِ آو ترٛیش ہٮ۪تھٕے۔ یہِ عاشق درٛاو ترٛیش ہٮ۪تھٕے۔ أمِس دِتُکھ ترٛیش ہٮ۪تھ، درٛاو نار، نیر سا چاو ترٛیش۔ ترٛیش ہٮ۪تھن کۭتیٛاہ؟ ییٚتٮ۪تھ سٲنۍ طٲلب شہرٕ کم چھِ۔ کوٗشِش کٔرِو لوٗکھ سمجھاونٕچ، نبی سمجھاونٕچ، أکِس بیٚیِس کَتھ وَنناونٕچ۔ توتہِ آسہِ تہٕ کانٛہہ چھُ سُہ تہِ ترٛیش ہیوٚت سُہ اورَے۔ یہِ کیٛاہ وٕنکٮ۪س چھِنہ نٔے نٔے یِوان۔ تڑپ چھِ اَڑٮ۪ن۔ أڑۍ چھِ اورَے یِوان تڑپہِ منٛز لٔڑِتھ یا مرد، اَسہِ چاو تہٕ ترٛیش۔ تِم تہِ آسَن لوٗکھ، تَوَے چھُس بہٕ سارنٕے ڈِسٹرکَن وَنان، نٮ۪بَر کٔڑِو فیٖلڈ۔ سارنٕے أمیٖرَن، سارنٕے زِٹھٮ۪ن، سارنٕے فیٖلڈ کٔرِو، لۄکٹٮ۪ن بَڑٮ۪ن۔ یُس تہِ کانٛہہ طٲلب آسہِ، سُہ گژھِ، کیٛازِ تٔمِس چھُ درجہٕ أتھۍ منٛز، سورہ محمد آیت نمبر 7، یُس میٲنِس دیٖنَس مدد کرِ، بہٕ کرٕ تَس بنان بنان تُہُنٛد قدم مضبوٗط۔ نتہٕ چھِنہٕ ریٖشَس غمٕے، ریٖشَس دَپان گژھِ گژھِ صوٗفیَس۔ أمِس چھا گرٛین؟ صرف یہِ تہِ کوٚڑُکھ اَمی موٗجوٗب، ژٕ وَو زٔمیٖن پٮ۪ٹھ بیول، بٲطِل تہٕ حق کر فرق، حقس تہٕ بٲطلس، مومِن تہٕ مُنافِقن کر فرق۔ یہِ سوٗرٕ سمجھاوُن حقیٖقت کیٛاہ چھِ۔ وۄنۍ یتھ دِلس منٛز مۄکریار حسد بغض آسہِ، سُہ دِل چھُنہٕ مُسلمان۔ تتھ دِلس چھِ صرف ژھاے۔ توے چھُ قرآن توے فرمان بار بار، سورہ مطففین آیت نمبر 13، 14، 15، 16۔ سُہ چھُ یِمن دِلٕچ، قرآن چھُ آیتہ ونان، یِم چھِ ونان پرٛانہِ دٔلیٖل۔ توے چھُو تُہۍ دپان آیتہٕ کیٛازِ چھِنہٕ خلق سمجھان؟ قرآن پٔرِتھ کیٛازِ دٔلیٖل؟ گوٚو یِم سمجھن، یِم چھِ اتھ ونان پرٛٲنۍ دٔلیٖل۔ یِم چھِ اتھ قرآن پٔرِتھ ونان پرٛٲنۍ دٔلیٖل، کیٛازِ یِمن چھُنہٕ آمتُے سمجھ۔ اصلی کیٛاہ دٔلیٖل چھےٚ؟ یِمن چھُ پننہِ عملہٕ سۭتۍ دِلس پیوٚمُت کھَے۔ 15مہِ آیتہِ منٛز وَنان گژھن میانہِ دیٖدار چھِ محروم۔ گوٚو قرآن پرنَے، لایق قٲری پرنَے، عمل کرنہٕ نہٕ کِہیٖنۍ۔ یِم چھِ تِم، یِم چھِ یِوان اکھ پرٛٲنۍ دٔلیٖل، یِمن چھے نہٕ دِلٕچ تربیت کینٛہہ، یِمن چھنہٕ دِلٕچ کھَے دوٗر گٔمٕژ کِہیٖنۍ۔ قرآنس زانہِ سُہ، ییٚمِس دِلٕچ رہبری گژھِ۔ وٕنکیٚس دیُت مےٚ مُقام، تۄہہِ چھُو قرآن تہِ اَتھ جواب دِوان، تۄہہِ چھُو حدیث تہِ جواب، تۄہہِ چھُو مومِن تہِ جواب۔ ترٛےٚ چیٖز گژھن رَلٕنۍ ٲخٕر زمانَس منٛز، قرآن وول، حدیث وول، مومِن، ییٚمِس رہبری آسہِ نبیو کٔرمٕژ، کَتھ گژھِ رَلُن۔ سُے تبلیغ چھُ تۄہہِ واتناوُن لوٗکَن تام۔ وٕنکیٚس وٕچھِو تۄہہِ، یہِ چھُ اَکھ کَتھ۔ سورہ حاشیہ تہِ یِم آیہِ تۄہہِ کَلَس پٮ۪ٹھ ٲسۍ زِ چھِ، یِم چھَنہٕ کانٛہہ سیٖنَس منٛز دِل چھُ یورٕ چھُ۔ یِہوٚے کَتھ ؤنۍ ہُہ یَس سۭتۍ کَرنہِ۔ تٔمِس اوس سۄ چشم، سُہ کیٛاہ وَنہِ لوٗکَن؟ سُہ اوس میٖنِتھ رسوٗلِ کریٖمَس۔ سورہ طٰہٰ 99، 101، یا رسول، یۄس ذِکر ژےٚ مےٚ عطا کٔر، یۄس نہٕ کرِ قیامتس مُصیٖبت۔ مُصیٖبت چھُ تِمنٕے، یِمو کَرِ زبان بنوو مُسلمان، أنٛدرٕ تھوٚوُکھ دِل کٲفِر، مۄکریار، روح بنووُکھ اعمیٰ۔ یہِ آسہِ اوٚن زوٚل قیامتُک دۄہ، أمِس آسہِ مُصیٖبت قیامتُک دۄہ۔ یَتھ روحس تربیت آسہِ، یَتھ روحس علمِ زان آسہِ، یَتھ روحس رہبری آسہِ، سُہ آسہِ زِندٕ۔ بہٕ چھُس سارنٕے أمیٖرن وَنان، تُہۍ چھِو خطرناک، بوٚڑ جہاد چھُ نفسَس سۭتۍ۔ بوٚڑ جہاد چھُ روح کرُن آزاد اَمہِ بستہِ نِش۔ بستہٕ گژھِ الگ گژھٕنۍ، روح گژھِ عمل کرُن۔ دِلس گژھِ قدمُک جنڈٕ کھسُن۔ نفس گژھِ غلٲمی کرُن خداے سُنٛد۔ یہِ گژھِ نہٕ مُنافِق بنُن کینٛہہ، توے چھُ بوٚڑ جہاد تُہۍ وٕنکیٚس کران۔ لیڈیٖز مرد، وٕنکیٚس چھُو تُہۍ ژۄپور پھیران، گرٕ پتہٕ گرٕ ؤلین ہٕنٛز کتھ باوان، ریشن ہٕنٛز، صوٗفین ہٕنٛز۔ رسولِ کریم سٕنٛز سیٖنٕچ کتھ۔ کانٛہہ آسہِ ونان، وَلہٕ بہٕ ونے دِلٕچ کتھ۔ وٕچھِو کتھ کیٛاہ چھِ۔ اگر دُنیاہَس پٮ۪ٹھ تہِ کُنہِ جایہِ وَنان، دَپان، وَلہٕ بہٕ وَنَے دِلٕچ کَتھ۔ دِلٕچ کَتھِ پٮ۪ٹھ چھُ مٲیِل گژھان۔ دُنیاہَس منٛز تہِ گژھان دِلچہِ کَتھِ پٮ۪ٹھٕے مٲیِل۔ کامہِ سۭتۍ کٲم آسہِ کَرٕنۍ، دِلہٕ سۭتی گژھو مٲیِل۔ کار آسہِ دِلٕے ییٚلہِ مٲیِل گژھِ۔ دَپان، بہٕ وَنَے دِلٕچ کَتھ، یِہوٚے دِلٕچ کَتھ بٲو رسولِ کریم صلی اللہ علیہ وسلم۔ یِہوٚے دِلٕچ کَتھ چھُ طالبَن باوان۔ یِہوٚے دِلٕچ کَتھ بٲو سید خواجہ غلام بیگ صٲب نورانی رحمتہ اللہ۔ تِم ٲسۍ راتھ دۄہ بُزنہِ یِوان، پَنُن پان کھولُن۔ ستوِیو پیٖڑیو تیٚلہِ گٔے تِم وٕنکیٚس روشن۔ تٔتھۍ وَنان مرشدی، تٔتھۍ وَنان تٔمِسٕے آو، تٔمِسٕے آو کُل روٚن۔ صرف پٔزۍ پٲٹھۍ، ییٚلہِ پٔزۍ پٲٹھۍ تِمو پَنُن پان ژھورمُت اوس خۄداے سٕنٛدِ ذِکرِ اندر، تٔتۍ ژھٕنۍ روشن۔ تَوَے تُہۍ مہٕ سٔنزِو مُنافِقَن۔ مُنافِق چھِ پیٖر تِم، وٕنکیٚس مُنافِق تِمو قرآن پوٚر، قرآنَس کوٚرُکھ اِنکار۔ پَتہٕ کٔرٕکھ نہٕ اَتھ پٮ۪ٹھ عمل۔ مُنافِق چھِ وٕنکیٚس یِم پنٛنِس پانَس مسلک بٲزی وَنان، یَپٲرۍ چھِنہٕ اَکھ آیتَس پٮ۪ٹھ تِم حرام تہِ کھٮ۪وان، سوٗد تہِ کھٮ۪وان، غلط تہِ کَران۔ ییٚلہِ سوٗد کھیوٚن تہِ حرام کھیوٚن تہِ صحیح، غلط کَرُن تہِ صحیح، کوٗر ننٛگٕے تہِ صحیح، قرآنَس وایہِ عمل نہٕ کِہیٖنۍ، تیٚلہِ کَم چھِ مُنافِق؟ تیٚلہِ کُس چھُ شیطان؟ شیطان چھِ تِمو، یِمو قرآنَس دوٚیِم کَتھ کٔر، حدیٖثَس دوٚیِم کَتھ کٔر، یِمو دِلہٕ کٲفِر بَنٲے۔ بہٕ چھُس سارنٕے طٲلبَن وَنان، حُکُم مٲنِو خۄداے سٕنٛز رسوٗل۔ ذِکرِ حق کٔرِو غٲلِب پنٛنِس دِلَس اندر۔ قرآنٕکۍ قانوٗن کٔرِو پانَس منٛز کھڑا۔ تہٕ لوٗکَن تام واتنٲیِو کَتھ۔ أکسٕے جایہِ بِہِو، أکِس بیٚیِس تام واتنٲیِو۔ کیٛازِ یَتھ چھُ کَتھ۔ یہِ چھُ وٕنکیٚس ٲخٕر زمانَس منٛز اَکھ بَر گژھِ یَلہٕ، اَکھ بَر گژھِ بنٛد، بیٛاکھ بَر گژھِ یَلہٕ۔ تُہۍ دٔپِو اَکھ بَلاے بَنے، بیٛاکھ نَے ییٚلہِ، یِم چھےٚ بَلایی آسان حٲضِر۔ کیٛازِ بَلایی آسان؟ یہِ چھِ عام کَتھا۔ بہٕ دِمہٕ تۄہہِ مِثال۔ دَپان یُس نٮ۪ماز پانٛژھ پَرِ، قرآنٕکۍ قانوٗن پَرِ، دِلہٕ ذِکِر کَرِ، تٔمِس چھُ ثواب ہُران۔ یِتھ کٔنۍ أسۍ وٕنکیٚس نفلس چھِ ماہِ رمضانس منٛز فرضس منٛز، فرضس 72 فرضن منٛز، یِم تہِ ثواب کوٚر، اَتھ چھُ ہُران۔ خۄداے سٕنٛز کٲم اکھ کرو، اَتھ چھُ ہُران۔ وۄنۍ یُس شیطٲنی کامہِ، تَتھ تہِ چھُ ہُران۔ شیطٲنی تہٕ گۄناہ تہِ چھُ ہُران۔ یُس شیطٲنی کرِ، تَتھ چھُ گۄناہٕے ہُران۔ آز چھُ ٲخٕر دُنیاہَس منٛز، ٲخٕر زمانَس منٛز صرف گۄناہٕے یٲتۍ گژھان۔ یِم گۄناہ چھِ ہُران، کُنہِ تہِ وقتہٕ پھٹہِ یہِ ناو، یہِ کُنہِ تہِ رنٛگہٕ۔ توے چھُ اکھ بلاے یِوان، بیٛاکھ چھُ نیران، اکھ چھُ یِوان، بیٛاکھ چھُ نیران۔ یہِ گژھِ نہٕ مۄکلہِ نہٕ یوٚت کال خلق توبس کُن، یوٚت کال نہٕ خلق دِلہٕ سۭتۍ ایمان اَنن خۄدایَس، یوٚت کال نہٕ خلق رہبری کرن، یوٚت کال نہٕ خلق قرآن کٮ۪ن قانوٗنن پٮ۪ٹھ غور کرن، یوٚت کال نہٕ قرآنس پٮ۪ٹھ غور، حدیثن پٮ۪ٹھ غور کرن۔ مُسلمان چھُ تۄہہِ لوٗکن وَنان، مُسلمان گژھِ وَنُن محمد عربی۔ مُسلمان گژھِ وَنُن خۄدا، مُسلمان گژھن مومِن وَنٕنۍ۔ مُسلمان اوس بایزید بسطٲمی، ولی، صوفی، ریش، اوتاد، یِمو پَنُن دِل پاک بَنٲے۔ مُسلمان وَنُن یِمن لوٗکن، أزکٮ۪ن لوٗکن چھُ مُسلمان وَنُن گۄناہ، یُس یوٗتاہ ہر قرآنُک قانوٗن ٹھُکرایہِ۔ مُسلمان ٲسۍ یارِ غار، مُسلمان ٲسۍ صحابہ کبار، مُسلمان ٲسۍ اہلِ بیت، پَنُن جان دیُت تہٕ قرآن ٹھُکرووُکھ نہٕ کِہیٖنۍ۔ مُسلمان ٲسۍ اولیاء کرام۔ توے چھُس بہٕ وَنان، مُسلمٲنی پہچٲنِو مُنافِق۔ یِم چھِ وٕنکیٚس خطرناک حالات بَنے دُنیاہَس اندر، یوٚت کال سٲرٕے قوم تباہ۔ سورُے قوم۔ توے چھِ رہبری چھِ فرض عین۔ یوٚت کال سٲنۍ دِل مُسلمان بَنَن، توٚتام ہٮ۪کو نہٕ أسۍ برٛونٛہہ پٔکِتھ۔ تَمے کِنۍ پیوٚو سُلطان عارفینَس رہبر کَرُن، یہِ دِل بَناوُن مُسلمان۔ تَمے کِنۍ پیوٚو علمدارَس رہبر کَرُن، دِل بَناوُن مُسلمان۔ تَمے کِنۍ پیوٚو خواجہ محی الدین چشتی، بایزید بسطامی، سارنٕے ؤلین رہبر کَرُن، تیٚلہِ بَنے تِہُنٛد دِل مُسلمان۔ رہبر چھُ فرض عین، رہبر چھُ قرآنُک ہیوٗ، سِرِ الہی، ییٚمِس فقہ رہبر آسہِ، فداہی رہبر۔ بہٕ چھُس تَوَے وَنان، یہِ حُکمِ رہبر آسہِ، اَتھ پٮ۪ٹھ کٔرِو عمل۔ وٕنکیٚس چھِ علم، وٕنکیٚس دیُت خۄدایَن اَسہِ دِلٕچ علم، أسۍ چھِ دِلٕچ ذِکر ہاوان، لوٗکَن ہٕنٛدۍ دِل مٲیِل کَران خۄدایَس کُن۔ اَتھ چھےٚ رۄپَے لَگان، یہِ چھُ بَکھٕ وٕنکیٚس۔ مٲلی جٲنی خانقاہن، بیت المال چھُ بَکھٕ، یہِ چھُ خۄدا وٕنکیٚس تۄہہِ کَران، یعنی کہِ تَمہِ پَتہٕ چھُو خرچان۔ اَتھ کٔرِو، روٗزِو تَمہِ رضا۔ حٮ۪س ہوش تَمہِ تَل بٔچِو۔ سورہ توبہ 167 آیہِ منٛز، سورہ توبہ 167 آیہِ منٛز فرماوان کینٛہہ زَنہِ تہٕ مُسلمان چھِ بُرٲے، یعنی کہِ بُرٲے کُن نِوان، نیکی کُن بچہِ، نیکی کُن چھِ رُکاوان۔ سورہ توبہ 67 آیہِ۔ یِم چھِ بُرٲیی تَل، بُرٲیی کُن نِوان، نیکی کُن، نیکی نِش ڈالان۔ یعنی کہِ اچھٲیی نِش رُکاوان۔ خۄداے سٕنٛز ذِکرِ نِش رُکاوان۔ دٔلیٖل کیٛاہ چھےٚ گژھان؟ یِمو چھِ اَتھٕ پَنٕنۍ ؤٹمٕتۍ، یِم چھِنہٕ مال تہِ خرچان خۄداے سٕنٛدِ وَتہِ منٛز کِہیٖنۍ۔ یِم چھِ خۄدایَن ترٛٲومٕتۍ، یِمو چھُ خۄدا ترٛوومُت۔ سورہ توبہ آیت نمبر 68۔ ییٚتٮ۪تھ رۄب فرماوان، یِہِنٛدِ خٲطرٕ چھُ جہنم، یِم أتھۍ منٛز ترٛاوان۔ خۄدا دِیِن تَمہِ نِش نجات۔ أسۍ گژھو مٲلی تہِ آسٕنۍ خۄداے سٕنٛدۍ جٲنی تہِ، یِم پرہیزگار مُسلمان آسن۔ کیٛازِ مُنافِق چھُنہٕ اَسہِ بَنُن کینٛہہ۔ آیت نمبر 4 ژوٚن مُنافِقوٗن۔ آیت نمبر 4 رۄب فرمان، ییٚلہِ مُنافِق ژٕ وٕچھکھ یا رسول صٲب، یِم چھِ تندرست خۄشنما، یِم آسہِ صرف پنُن مازٕے یوت کھولمُت۔ یِم آسہِ پنُن بالادستی ہٲومٕژ۔ ییٚلہِ یِم کَتھ آسنَے کران، یہِ کَتھ ٲسۍ بوزان، یِم چھِ لٔکرِ پٲٹھۍ کھڑا آسان، صرف آسنَے یِم تھوٚد ؤتھۍ ؤتھۍ کرٛٮ۪کہٕ دِوان، عمل آسہِ نہٕ کُنہِ۔ لایہِ تہٕ کٲری عمل آسہِ نہٕ کُنہِ۔ یِم آسن لٔکرِ پٲٹھۍ کھڑا، صرف آسن جہالت کران، عمل آسہِ نہٕ کُنہِ۔ صرف آسن بحث ژھٔری، حدیثس تہٕ قرآنس، عمل آسہِ نہٕ کُنہِ۔ صرف آسن بحث، آسہِ نہٕ عمل کُنہِ۔ فرماوان چھُس، یِم چھِ بیٚیہِ پانسٕے کُن نِوان سورُے۔ کیٛازِ؟ یِم چھِ پننی فتوا دِوان، پننی کتھٕ ونان۔ قرآن چھِ کتھٕ ٹھُکراوان، حدیث چھِ ٹھُکراوان، پننُے ونان۔ پانسٕے کُن نِوان سورُے، یہِ پانے خۄش گژھِ تہِ کران۔ فرماوان چھُ یا رسول، یِم چھِ چٲنۍ دُشمن، یِمن نِش روٗزِو بٔچِتھ، یِمن کرٕ بہٕ قہر و عذاب۔ سۄے دٔلیٖل چھِ وٕنکیٚس چلان۔ وٕنکیٚس سۄے حالات، وٕنکیٚس کوٚر قرآنس پانے دوٚیِم کتھ۔ زنیو تہِ تہٕ مردو تہِ۔ پننی کتھ چھِ اورٕ ونان، پننی کٲشِر چھِ ونان، قرآنٕچ کتھ چھِ ٹھُکراوان، حدیث چھِ ٹھُکراوان۔ سورہ منافقون آیت نمبر 5 وٕچھِو، چھا وٕنکیٚس یِم چلان کِنہٕ کِہیٖنۍ؟ ییٚلہِ یِمن چھُ وننہٕ یِوان، نبی منٛگہِ تُہنٛدِ خٲطرٕ مغفرت، دا، یِم چھِ کلہٕ گِلوان، یِم چھِ گُمراہ، یِم چھِ یژھٲنی رسوٗلِ خدا صٲب، ییٚمِس پٮ۪ٹھ قرآن نٲزِل گوٚو، ییٚمِس یِم دِلہٕ منٛز قرآن درٛاو، یُس دٲخل کوٚر روح الامین۔ أمۍ سٕنٛدِس، یِم چھِ کلہٕ گِلوان، ییٚلہِ یِمن چھُ وَنان مغفرت منٛگہِ، نجات دِیہِ رسوٗلِ کریم صلی اللہ علیہ وسلم، یِم چھِ کلہٕ گِلوان، یِم چھِ گُمراہ، یِم چھِ یژھٲنی محمد عربس۔ یِم چھِ حرامٕکۍ بنیمٕتۍ گُمراہ۔ سۄ کیٛاہ دٔلیٖل چھِ؟ سورہ بقرہ آیت نمبر 60۔ یِمو چھِ ہدایتہٕ بجایہِ گُمرٲہی سۭتۍ سودا کوٚرمُت۔ یِمن دِیہِ نہٕ یہِ سودا کٕہٕنۍ نفع۔ یِم زانن نہٕ سودٕچ وَتھ کیٛاہ گٔے۔ آیت نمبر 17، یِم یِن اَنہِ گَٹہِ منٛز نار زالو، اچانک گژھِ ژھٮ۪تہٕ، یہِ گژھِ یِمن مُنافِقن۔ آیت نمبر 18 چھِ زٲڑۍ کٔلۍ تہٕ کُنہِ۔ مُنافِقٕے چھُ وٕنکیٚس رسوٗلِ کریٖم سٕنٛدۍ کَتھ کران۔ مُنافِقٕے چھُ وٕنکیٚس یعنی کہِ لایہِ تہٕ کٲری قرآن گُمراہ بٔنِمٕتۍ۔ مُنافِق پیوٚو یِمنٕے ناو، یِمن نہٕ پنُن پیغمبرٕے آو۔ یِمن نہٕ محمد عربی پیغمبرن آو حُکم سرخم رسوٗلِ کریٖمس، امامن فرموو نبیو صلی اللہ علیہ وسلم سارنٕے پیغمبرن۔ سورُے راز درٛاو اَتھ سیٖنے نبی صلی اللہ علیہ وسلم۔ یہِ کوٚڑُکھ مسجدن منٛز نٮ۪بر، پانہٕ چھِ مُنافِق رٔچھمٕژ مٔشیٖد۔ اکھ أکِس ژۄیہِ کرنہٕ خٲطرٕ سیاست۔ صرف أتھۍ مٔشیٖدِ منٛز حرام خور، دوٚیِم کتھ قرآنس کرن وٲلۍ چھِ مٔشیٖدِ منٛز، حدیثس دوٚیِم کتھ کرن وٲلۍ تہٕ رسوٗلِ کریم سٕنٛز ذات کٔڑٕکھ نٮ۪بر۔ تِم لوٗکھ چھِ مُنافِق، تِم بچن۔ مُنافِق پیوٚو یِمنٕے ناو، یِم رسوٗلِ کریٖمس خلاف، یِم سُنتن فرضن درودس خلاف آسن۔ درودٕ منٛزٕے درٛاو قرآن، بہٕ چھُس فتوا دِوان بار بار سورہ قیامت آیت نمبر 17، مےٚ کوٚر قرآن محفوظ از غیر محمد صلی اللہ علیہ وسلم، أہنٛدِ دہنُک پرنوو۔ یہِ چھِ بُنیاد۔ مُسلمان سٕنٛز ذات گٔژھ آسٕنۍ، گوٚژھ فداہی رسول آسُن۔ أسۍ گٔژھۍ عزت احترام پننٮ۪ن رسوٗلن کرٕنۍ، أسۍ پننٮ۪ن مومنن کرٕنۍ۔ کیٛازِ سورہ یونس آیت نمبر 73، خبردار، میانٮ۪ن ؤلین نہ چھُ کانٛہہ ڈر، نہ چھُ کانٛہہ غم۔ یِمن چھِ دُنیاہس پٮ۪ٹھ تہِ خۄداے سٕنٛز بشارت عقباہس منٛز۔ گوٚو خۄدا چھُ یِمن عقباہس منٛز تہِ سۭتۍ تہٕ دُنیاہس منٛز تہِ کتھٕ کران۔ سورہ انفال آیت نمبر 34، اولیاء چھِ پرہیزگار۔ سورہ مائدہ آیت نمبر 2 کوٚر خۄدا رسول مومن، یِمن چھِ غٲلب گژھن وٲلۍ۔ ؤلین مُتعلق خۄدا عطا یوتُک چھُ تمام زبٲنی عبادت گوٚو اقرار، بدنی عبادت گوٚو تصدیق دِلٕچ، رہبری، بیٚیہِ مٲلی عبادت خۄداے سٕنٛز، بیٚیہِ مال خۄداے سٕنٛز وتہِ منٛز خرچ۔ گٔے یِہوٚے رۄپیہِ۔ بیٚیہِ درود سلام محمد عربس، بیٚیہِ رحمت رسول کریمس، بیٚیہِ تُہنٛدٮ۪ن مومنن پٮ۪ٹھ۔ بیٚیہِ چھُس گواہی دِوان خۄدایَس ورٲے چھُنہٕ کانٛہہ معبوٗد حضرت محمد صلی اللہ علیہ وسلم۔ اَتہِ تہِ معراج عطا یہِ اَتھ منٛز ترٛٮ۪ن شخصن سۭتۍ۔ خۄدا رسول اور مومن، اَسہِ پَزِ غور کَرُن۔ یِمن خلاف تُلُکھ آواز، وٕنکیٚس اُمت سٲرٕے ختم۔ کیٛازِ وقتہٕ وقتہٕ بچووُکھ مومنو اسلام۔ گٔژھِو وٕچھِو، تواریٖخ پٔرِو ساروی ؤلیو، یوٚتَتھ یوٚتَتھ ؤلی وٲتۍ، تَتہِ گوٚو دیٖن کھڑا۔ تَتہِ گوٚو خۄداے سُنٛد نوٗر روشن۔ تَتہِ گوٚو محمد عربی صلی اللہ علیہ وسلم روشن۔ بایزید بسطامیَن کوٚر روشن۔ خواجہ محی چشتیَن کوٚر روشن۔ یَتھ کشمیٖرَس منٛز آو شاہ ہمدان، تٔمۍ کوٚر روشن۔ تٔمی کوٚر پَنُن پان سوٗر، کوٚر تٔمۍ کشمیٖر کوٚر روشن۔ دِلہِ منٛز آو خواجہ محی چشتی ہندوستان، تَتہِ گوٚو روشن۔ تِمن نِش ٲسۍ نہٕ ہیوٚن گژھان، تِمن ٲسۍ نہٕ فتنہٕ فساد، تِم ٲسۍ لوٗکن ہٕنٛدۍ دِل کران زِندٕ تہٕ مٲیِل کران خۄدایَس کُن۔ سۄے کتھ چھِ ییٚتٮ۪تھ۔ تِمن نِش ٲسۍ کم کم ہستی آیہِ زٔمیٖن پٮ۪ٹھ، تِمو دیٖن کوٚر روشن۔ أزکٮ۪ن وٲتۍ 600 ؤری واز پران، وٕنکٮ۪ن پنٕنۍ زنان تہِ کھڑا۔ صرف چھِ فتنہٕ فساد، أڑۍ وَنان اہلِ جمٲعت، أڑۍ الگ، أڑۍ حنفی، حرام تہِ کھٮ۪وان سٲری، غلط تہِ کران سٲری، قرآن قونوٗن ساروی ترٛٲومٕتۍ، چھے تہٕ چھِ کم۔ سورہ آل عمران 103 آیت، کھوٗژِو خۄدایَس یوٗتاہ کھوژنُک آسہِ، توٚتام مٔرِو ہرگز یوٗتاہ مُسلمان ٲسِو۔ سورہ آل عمران 103 آیت، کھوٗژِو خۄدایَس، بیٚیہِ کٔرِو خۄدایَس ہدایت تھاوٕنۍ یِکوَٹہٕ، الگ الگ گٔژھِو کینٛہہ۔ وٕنکٮ۪س گٔے چھَلہٕ سٲرسٕے۔ تَوَے چھُس بہٕ وَنان، وٕنکٮ۪س چھِ تَوَے وَنان، یِمو کوٚر سورُے کٔرمٕتۍ نٮ۪بر سوٗزمٕتۍ۔ یِمن چھُ وَننہٕ یِوان، نبی وَنہِ مغفرت، کَلہٕ کِتھ وَنہِ ژٕ گُمراہ، تِتھَے کٔنۍ چھُ وٕنکٮ۪س دٔلیٖل۔ کیٛازِ نبیَس ورٲے صلی اللہ علیہ وسلم ہیٚکہِ نہٕ کٕہٕنۍ جنتَس أژِتھ۔ نبیَس ورٲے ہیٚکہِ نہٕ کٕہٕنۍ خۄدایَس نزدیٖک وٲتِتھ۔ نبی صلی اللہ علیہ وسلم چھُ صاحبِ علمُک خزانہٕ۔ تہنٛدِ دربار منٛز درٛاے ریشی صوفی مومن یِمن زانن رسول کریم کیٛاہ اوس۔ اویس زانہِ۔ کیٛازِ سورہ نساء 64مہِ آیتہِ منٛز رب فرماوان، یا سٲنِس دربارس منٛز آے، پتہٕ کوٚرُکھ توبہٕ۔ پنٕنٮ۪ن گۄناہن ظُلُم کٔرِتھ، گۄناہ کٔرِتھ آے، پتہٕ کوٚرُکھ توبہٕ۔ بیٚیہِ موٚنگُکھ ژےٚ تِہِنٛدِ خٲطرٕ مغفرت، مےٚ کٔر مےٚ عذاب۔ نبی گژھِ اوسُن سانٮ۪ن پھلٮ۪ن دستخط کرُن، سانہِ عرضی دستخط کرُن۔ تیٚلہِ گژھو أسۍ آزاد۔ وٕنکٮ۪س وٕچھِو تُہۍ، وٕنکٮ۪س کوٚر رسول کریم صلی اللہ علیہ وسلم۔ حرام تہِ کھٮ۪وان، حرام چھُنہٕ غلط کینٛہہ، سوٗد چھُنہٕ غلط کینٛہہ، کوٗر ننگے چھُنہٕ غلط کینٛہہ، قرآن ترٛاوُن چھُنہٕ غلط کینٛہہ، رسول کریم صلی اللہ علیہ وسلم درود دِوان غلط، سُنت غلط، یِم ہٮ۪کن نہٕ کامیاب گٔژھِتھ۔ بہٕ چھُس تلاوت ماہِ رمضانٕچ کران، ییٚتہِ رسول کریم سٕنٛدِ پٮ۪ٹھ گوٚو قرآن تہِ نٲزِل۔ رسول کریم سٕنٛدِ منٛز گوٚو محفوظ خزائنِ مقدس یہِ قرآن۔ پتہٕ پرنوو نہٕ أنٛڈی دانہٕ، أنٛڈی دانہٕ درٛاو قرآنُک خزانہٕ، قرآنُک ناو چھُ محمد عربی صلی اللہ علیہ وسلم۔ سورُے گوٚو جمع ییٚتہِ۔ وٕنکٮ۪س کوٚرُکھ یہِ نٮ۪بر۔ بہٕ چھُس سارنٕے طٲلبن غور کران۔ تَوَے وَنان، یِمن چھِ، یِم چھِ کَلہٕ گِلوار، سورہ منافق آیت نمبر 5، یِمن چھِ یِوان نبی وَنہِ منٛز، یِم چھِ کَلہٕ گِلوار، یِم چھِ گُمراہ۔ آیت نمبر 6، یِمن آیہِ کَتھ برابر، یِمن تۄہہِ مغفرت مٔنٛگتو یا مت مٔنٛگتو، یِمن کرنہٕ بہٕ مغفرت کینٛہہ، کیٛازِ بہٕ چھُس ظٲلمن واتناوان کینٛہہ۔ مُنافِق سٕنٛز جاے چھِ پتہٕ، یِمن گژھِ نہٕ توبہٕ قبوٗل۔ یِمو اِنکار کوٚر قرآن چٮ۪ن آیتن چھُ کبیٖرہ۔ ییٚمۍ رسول کریم سٕنٛدِس ذاتس اِنکار کوٚر چھُ کبیٖرہ۔ ییٚمۍ سُنتن تہٕ دروٗدن اِنکار کوٚر چھُ کبیٖرہ۔ کلامِ خۄدایَن ترٛوو چھُ کبیٖرہ۔ وٕنکٮ۪س چھِ کبیٖرہن منٛز سٲری لوٗکھ۔ تَوَے سورہ منافقون آیت نمبر 7۔ یِم ظٲلِم چھِ دَپان، مُنافِق چھِ دَپان، یِم نبیَس سۭتۍ پَکَن وٲلۍ پٮ۪ٹھ، یِمَن پٮ۪ٹھ مہٕ خرچِو کِہیٖنۍ، یِم نبیَس سۭتۍ پَکان چھِ۔ نبی گژھِ آسُن پریشان، سۄے دٔلیٖل چھِ۔ یُس وٕنکٮ۪س رسول کریم سُنٛد اصلی تحریٖک قرآن حدیث زَن چھُ کران، أمِس خلاف چھِ سٲری، أمِس خلاف چھِ فتنہٕ فساد۔ خۄدا وَنان، یہِ گژھِ نہٕ پریشان، بلکہِ خۄدایی وَنان، آسمانن زٔمیٖنن منٛز میٛٲنی خزانہٕ۔ گوٚو، یُس خۄدایَس کُن پَکہِ، سُہ مومِن آسہِ، زٔنۍ یا مرد آسہِ، خۄداے سٕنٛدِ تحریٖک، سُہ گژھِ نہٕ پانہٕ زٲیِتھ، کیٛازِ خۄداے سٕنٛدۍ خزانہٕ چھِ صرف مومِن سٕنٛدِ خٲطرٕ، اصوٗلن ہٕنٛدِ خٲطرٕ۔ سُہ گژھِ نہٕ پانہٕ۔ یہِ چھِ عاشقی۔ وٕنکٮ۪س وٕچھو حالات کیٛاہ چھِ۔ سورہ منافقون آیت نمبر 8 دپان، ییٚلہِ ہسا منافق مدیٖنہٕ گژھن، مکہ گژھن، اتہِ ہسا کڑن عزت والٮ۪ن ذلت، عزت وٲلۍ کڑن ذلت والٮ۪ن نٮ۪بر۔ کیٛاہ ٲسۍ ونان؟ یہِ دپان ٲسۍ یِم رسول کریم صلی اللہ علیہ وسلم نعوذ باللہ ٲسۍ تِمن پکن والٮ۪ن ٲسۍ ونان ذلت وٲلۍ۔ تی چھِ آز ونان۔ خۄدا ونان، عزت چھُ مےٚ صرف تھوٚمُت خۄدایَس اور بیٚیہِ رسوٗلن بیٚیہِ مومنن خٲطرٕ۔ یِم رسول کریمس فدا بنان۔ عزت چھُ کِہیٖنۍ نہٕ، پٔزۍ پٲٹھۍ بنیو عزت علمدارِ کشمیرس۔ عزت روٗد شاہ سلطانس، عزت روٗد ؤلین تہٕ صوٗفین، تِم چھِ آز تہِ روشن، عٲش تہِ روشن تہٕ روزن۔ قیامت تام تِم روشن۔ سورہ فاطر آیت نمبر 10 یُس کلمہٕ آسہِ، یعنی کہِ دپان خۄدا، عزت چھُ میانہِ اتھن منٛز، مےٚ تام چھُ واتان کلمہ طیبہ، نیک عمل، نیک عمل۔ بلکہ یُس کلمہٕ سرِ عزت چھُ تُہنٛدِ خٲطرٕ، کلمہٕ سوٚر اولیاء تہٕ صوٗفیو تہٕ ریشو، تِم گٔے آبدار، تِم بنے مقام، یِمن رہبر۔ قرآن چھُ تَوَے تعریٖف مقامن ہُنٛد۔ تہٕ تَوَے ووٚن مقصد، تَوَے چھِ پٔزۍ پٲٹھۍ یِمو کٔتۍ پٲٹھۍ رہبری کٔر، دِلٕچ فِکر کٔر، تِمنٕے توٚر فِکرِ عزت کَمن چھُ۔ عزت دیُتُن تِمنٕے کلمہٕ سرن والٮ۪ن، للہٕ مٔژ یۄس دھرمٕچ، یعنی دایہِ سۄ لٔڑیٖز، کلمے پوٚرُم، کلمے سوٚرُم، کلمے بنووُم پنُن پان، کلمے ہنہِ ہنہِ مَیوالس کوٚرُم عدل الوصلہ مکان۔ عزتُک مقام دیُتُس خۄدایَن، روشن چھِ وٕنکٮ۪س۔ للہٕ مٔژٕے وَنان، أنٛدرَے آیَس ژٔنٛدرَم گاران، ژھاران ٲس یِنہٕ یی، ژٕ یے شَتھ، ژٕ کیٛازِ اَتھٕ داران؟ ژٕ یے نارَن یِم کَم یی، پانَس اوسمَکھ پانَے ماران۔ دَپان لل، یِتھ کٔنۍ سورہ منافقون، مےٚ بنوو دِل مُسلمان، مےٚ کوٚر دِل مومِن کھڑا۔ مےٚ گوٚو دِلہٕ سۭتۍ میُل خۄدایَس تہٕ رسوٗلَس سۭتۍ۔ تیوٗت گوٚو مےٚ میُل، مےٚ درٛاو پانسٕے نِش سورُے۔ بہٕ چھَس دَپان، مَرِ کُس تہٕ لَچھِ کُس؟ مارِ کَس؟ یِژھ گٔے لل بیدار۔ تٔمِس چھِ وَنان، للہٕ مٔژٕے فرماوان، آمہِ پَن صدرَس نایہِ چھَس لَوان، کَر بوزِ صاحب مےٚ دیٖدار۔ لل ٲس شاہ۔ شاہس سۭتۍ کٲم۔ سُہ اوس پنُن دِل زِندٕ کران۔ تٔمۍ سُنٛد دِل اوس راتس تہِ تہٕ دۄہس تہِ، نِندرِ منٛز تہِ، نِندرِ نٮ۪بر تہِ خۄداے سٕنٛزِ گژھان۔ سۄے رہبری ہٲو۔ گورن ووٚننم کُنُے وَسُن، گور گوٚو رہبر۔ نیٚبرٕے دوٚپنم اندر اَژُن، سُے لَلہِ گوٚو مان تِمن سٲلمن دوٚپُن ننٛگے گژھُن۔ یعنی بہٕ اندر ژایس، اَتی گوٚو مےٚ ننٛگہٕ۔ تَوَے وَنان علمدارِ کشمیر، کلمہ محمد صحیح کوٚرُم، وحی کوٚرُم پنُن پان، وجوٗد أنٛدرَے موٗجوٗد میون ہر موجوٗد۔ پانسٕے نِش لوٚبُم سورُے۔ کلمہ محمد توحید کوٚرُم درشن دیُتنم ہر گیان، مقامِ محمد محمد میون فرض تہٕ ووٚنُم پانے سُنت۔ تۄہہِ چھُ پَران صوٗفی شمش مُت۔ اَژ اندر ہاس تہٕ ہوس، نایہِ مُژ چھُکھ حضرت نوحس۔ یُس اَتھ آیٖنَس منٛز ژاو، یہِ چھُ نوح۔ یِتھ کٔنۍ نوح نایہِ منٛز اوس، أمِس لوٚگ تار، یِتھَے کٔنۍ لَبَکھ سورُے۔ یِتھَے کٔنۍ دُنیا۔ یہِ چھُ پانسٕے۔ شمش صٲب وَنان، عاشقس معراج میٖلِتھ چھُ پانس۔ پانسٕے چھُ معراج، پانسٕے نِش چھُ سورُے۔ اگر پنُن پان تَگٮ۪س پہچانُن، 18,000 سال أمِس سۭتۍ۔ عاشقس معراج پانس میٖلتھٕے۔ کیازِ کتھٕے چھِ یِہوٚے۔ علمدارِ کشمیر نصر بابا جنگل کھسان، دوٚپ مےٚ، بوٚڑ أمِس اوس بوٚڑ پَرن، أمِس اوس کران اَکٕے کَتھ، سُہ اوس پانس۔ کَتھ چھِ سَر، کَتھ چھِ سَر، لول چھِ سَر۔ حقیٖقت چھِ پرزناوان پانسٕے نِش سُہ۔ پانس دوٗر چھُنہٕ کِہیٖنۍ۔ سورہ کہف آیہِ نمبر 16، مےٚ بنوو اکھ انسان نفس، انسان أمۍ سُنٛد نفس ربس سٕنٛدِ دِل چھِ رَٹہِ نزدیٖک۔ ییٚمۍ پنُن پان پرزنوو، 18,000 سال أمِس پانسٕے نِش اَتھِ۔ پننُے پان چھُ پانسٕے نِش سورُے دربار۔ پننُے پان چھُ سورُے دربار۔ پٔزۍ پٲٹھۍ ییٚلہِ عاشقس آسہِ، کَتھ چھِ یہِ کَرٕنۍ أتھۍ پننِس آستانس۔ ٲیٖن سۭتۍ مقام سر، طواف کر اَتھ ٲیٖنس۔ لب اَمی تعبیر، اَمی منٛز لب سورُے۔ خۄدا چھُ وَنان، بہٕ چھُسے شاہراہ قدس نزدیٖک، أتھۍ کر طواف۔ عاشقو للُن مقام سرُن در دمٕے روٗدۍ روشن گٔے۔ توے للہٕ منٛز وَنان۔ یہِ پانسٕے نِش چھُ سورُے۔ کہِ حقیٖقتس منٛز ییٚلہِ غور فِکر کرو، مےٚ ووٚن بار بار، نارس کرو تھپھ، واوس کرو تھپھ، خاکس کرو تھپھ، آبس کرو، اَتہِ یی نہٕ تھپھٕے۔ یَتھ نہٕ تھپھٕے یی، أتھۍ پٮ۪ٹھ بنٲوِن 18,000 عالم، أتھۍ چھِ یِہوٚے رَٹُن، أتھۍ چھِ ژےٚ أڑِچ رَٹھ۔ ییٚمِس کینٛہہ توٚگُے بناوُن، تٔمِس تَگہِ ژےٚ کینٛہہ منٛز چلُن تہِ۔ ژےٚ تَگہِ پَنُن پان پہچان، پَنُن پان پرزناوُن، اَمہِ خٲطرٕ چھُ رَٹھ۔ توے للہٕ منٛز وَنان، غور کر صرف پانس۔ نوٗر دیٖن تہِ وَنان، یی پننِس وجوٗدس بناو توٚنٛدوٗر، دِلس بناو کباب۔ یِم تہِ ولی خدا آیہِ زٔمیٖن پٮ۪ٹھ، صوٗفی ریشۍ، تِم ژاے صرف دِلس اندر۔ دِلٕے تِہِنٛدۍ آیہِ پاک کرنہٕ، تِم آیہِ منور کرنہٕ، تِہِنٛدٮ۪ن دِلچٮ۪ن چشمن آو گاش۔ ماہِ رمضان تہِ چھُ یی مقصد۔ روزٕ دردِ، ژٕ کر پنُن وجوٗد پاک، ژٕ کر پننِس روحس پیوند۔ تہٕ بہٕ چھُس سارنٕے طٲلب علمن پنُن پان پرزناوان۔ مےٚ کٔر تربیت، اَتھ تربیتس کٔرِو رٲچھ۔ مےٚ ووٚو بیٲلۍ کُل، اَتھ کٔرِو رٲچھ، یہِ واتنٲوِو لوٗکن تام کَتھ۔ مےٚ چھُنہٕ کٲنٛسہِ دھرمس سۭتۍ فتنہٕ۔ مےٚ چھُنہٕ کٲنٛسہِ یُس تہِ، یوٚتَتھ آسہِ سارنٕے دھرمٕکۍ لوٗکھ، مےٚ ہاو راہہِ راست وَتھ سارنٕے، بہٕ ہاوٕ تہِ، روزٕ تہِ وَنان پنُن پان بچٲیِو۔ تہٕ یہِ حُکمِ خۄدا، حُکمِ رسول، حُکمِ رہبر آسہِ اَتھ پٮ۪ٹھ کٔرِو عمل۔ نتہٕ بٔچِو اَمہِ تَل بیٚیہِ تہِ۔ سورہ منافقون آیت نمبر 9، اے ایمان والٮ۪و، یِم تۄہہِ مال، یِم تۄہہِ عیال، یِم تۄہہِ خاندان یا خاندانہِ خاندار میانہِ ذِکرِ نِش غٲفِل کَریو، تُہۍ گٔژھِو برباد۔ گوٚو یُس ذِکرِ نِش برباد گوٚو، یِہوٚے چھُ، ییٚمۍ ذِکر ترٛوو، یِہوٚے چھُ مُنافِق۔ بربادی ہُنٛد ناو دیُتُن۔ گوٚو یِم ژوٗر، یِم حرام کھیوٚن، مُنافِق چھِ یِمَے۔ یِمنٕے پٮ۪ٹھ، یِم گژھن برباد، یِمو میٲنۍ ذِکر ترٛٲو۔ وٕنکٮ۪س ترٛٲوُکھ نٮ۪ماز، روزٕ، زکوٰۃ، حرامس سۭتۍ بنے مٲیِل، غلطس بنے مٲیِل، صوٗرت پسنٛدِ مٲیِل، یِمے چھِ مُنافِق۔ مُنافِق برہمن، مُنافِق وٕنکٮ۪س سٲرسٕے۔ تِم زَنہِ یِم ننٛگے درٛاے، یِمو ناو کوٚر مُسلمان کار کٔرِتھ شیطان سُنٛد۔ یِمو ناو کٔرۍ مُسلمان مردُک کار، تِمے گٔے مُنافِق۔ مُنافِقن ہٕنٛز جاے چھَنہٕ رسوٗلِ کریٖمس۔ بس توے اَتھ وٕچھِو غور کٔرِتھ۔ یِم تۄہہِ مال، اے ایمان، یِم تۄہہِ مال، یِم تۄہہِ عیال، یِم تۄہہِ خاندان یا خاندانہِ خاندار یا کانٛہہ چیٖز میانہِ ذِکرِ نِش غٲفِل کرِ۔ یِمو دُنیا خٲطرٕ خۄداے سُنٛد ذِکر ترٛوو، دُنیا نفسہٕ خٲطرٕ، یِمے چھِ مُنافِق۔ مُنافِقن ہٕنٛز جاے چھِنہٕ، یِمنٕے پیوٚو ناو مُنافِق۔ تِم چھِ وٕنکٮ۪س چلان۔ یِمو مال دُنیا سۭتۍ کوٚر۔ توے چھُس بہٕ طٲلب علمن ہُشیٲری واتناوان۔ سورہ منافقون آیت نمبر 10۔ تہٕ واضح فرماوان۔ آیت نمبر 10۔ ییٚتٮ۪ن نٲزِل فرمان، اے ایمان والیو، خرچِو مال اَمہِ دۄہ برونٛہہ، ییٚمہِ دۄہ موت یِیو تۄہہِ۔ موت یِیو۔ پتہٕ دٔپِو، أسۍ کرو صدقہٕ تہٕ خیرات۔ کٲنٛسہِ آسہِ نہٕ مۄہلت۔ آیت نمبر 11، یِم چھِ 11 آیتہٕ، کٲنٛسہِ آسہِ نہٕ مۄہلت۔ مۄہلتٕے آسہِ نہٕ کٲنٛسہِ۔ أمِس یی موت، موتَس منٛز چھُ ڈیٹ تَمہِ دۄہ تٲریٖخ، ییٚمہِ وِزِ حٲضِر گژھِ، یہِ حٲدثہٕ ذٔریعہٕ سڑکہِ پٮ۪ٹھ، گرِ کَتٮ۪تھ آسَکھ، یکدم نِیہِ زُو کٔڑِتھ۔ تَوَے چھُسَے وَنان، اَمہِ برونٛٹھٕے کر پَنُن پان، مال خرچ، صدقہٕ کر۔ یہِ چھِ خۄداے سٕنٛدِ وَتہِ منٛز خبر۔ کاہ آیتہٕ پوٚر مےٚ، یہِ سوٗرٕ وٕچھِو معنی کیٛاہ چھُ۔ منافق کم چھِ؟ منافق چھِ یِمو مال روٚچھ گٔنٛزٕرۍ گٔنٛزٕرۍ، اَمہِ پَتہٕ خرچُکھ نہٕ خۄداے سٕنٛدِ منٛز۔ صدقہٕ کیو، حسد، بغض تھوٚو، فتنہٕ فساد تھوٚو۔ یِم کورِ ننگے درٛاے، صوٗرت پسنٛدی کٔر، نٮ۪ماز تہٕ عبادت ترٛٲو مردو زَنہِ، یِمے گٔے منافق۔ منافقن جاے چھِ جہنم۔ تَوَے چھُس بہٕ سارنٕے تۄہہِ مُشاورٕ۔ وٕنکٮ۪س چھُ ماہِ رمضان، زکوٰۃ کٔرِو ادا، اگر 10 تہِ زکوٰۃ دِیِو، صدقہٕ دِیِو، خۄداے سٕنٛدِ وَتہِ منٛز کٔرِو خرٕچ۔ وٕنکٮ۪س چھُ تۄہہِ بوٚڑ تعمیٖر ییٚتہِ خۄداے سُنٛد چلان خانقاہ، اَتھ چھُ فنڈ چلان، اَمہِ خٲطرٕ روٗزِو تن روزان، کھڑا روٗزِو۔ یُس اَسہِ کھڑا کوٚر، پَتہٕ پٮ۪ٹھ خۄدا گژھِ تِمن تہِ نفع وال، اَمہِ خٲطرٕ روٗزِو کھڑا، یِہوٚے گٔے رحمت۔ بیت المال چھُ کھڑا، اَمہِ خٲطرٕ گٔژھِو کھڑا۔ یِم زِٹھۍ وٕنکٮ۪س فیٖلڈَس اندر چھِ، ہر طرف کٔرِو پانہٕ ؤنۍ محبت تہٕ لول، شہرٕ گام اکھ أکِس کٔرِو مدد، دیٖن کٔرِو روشن۔ مسکیٖنن غریٖبن کٔرِو مدد، یتھ منٛز غریٖب کورِ تِمن کٔرِو مدد، کورِ فیٖلڈس کٔرِو مدد، مرد فیٖلڈس کٔرِو مدد، مٲلِک جٲنی روٗزِو تیار، أتھۍ منٛز چھےٚ روشنی۔ یِہوٚے چھےٚ روزٕ دار، یِہوٚے چھُ تقویٰ۔ دَپان پرہیزگار روزٕ بٔنِتھ ہسا بَنہِ سُہ تقویٰ گُزار۔ تقویٰ گُزار گوٚو سُہ یُس دِلٕچ عمل آسہِ۔ تقویٰ گُزار گوٚو یُس مٲلِک جٲنی تیار خۄداے سٕنٛدِ وَتہِ منٛز آسہِ۔ تہٕ سُے بَچہِ یِمو مُصیٖبتو تَل۔ وٕنکٮ۪س چھِ مُصیٖبت پہاڑٕ دٲرۍ پہاڑٕ آمُت، قہر آمُت۔ یہِ چھُ بہانہٕ یِہوٚے، وٕنکٮ۪س چھِ نافرمان۔ وٕنکٮ۪س دَپان، یَتھ کیٛاہ گوٚو؟ اَسہِ چھِ پَیی وٕنکٮ۪س یِمو قونوٗن ترٛٲے، قرآن ترٛٲے، خۄدا وَنان سورہ منافقون آیت منٛز آو، اے ایمان وٲلۍ، یِم تۄہہِ مال، یِم تۄہہِ عیال، یِم تۄہہِ خاندان یا خاندانہِ خاندار یا کانٛہہ چیٖز میانہِ ذِکرِ نِش غٲفِل کَرِ، تُہۍ گٔژھِو برباد۔ یہِ چھِ بربٲدی۔ وٕنکٮ۪س چھِ بربٲدی چلان اَکھ بَجہِ۔ اَکھ بَر چھُ بنٛد گژھان، بیٛاکھ گژھِ یَلہٕ۔ یہِ چھُ یہِ رُکہِ نہٕ، ٹوٹلی رُکہِ نہٕ۔ یوٚت کال نہٕ توبَس کُن لوٚگ، یوٚت کال نہٕ حقَس کُن لوٚگ۔ ییٚتہِ چھِ صرف نفسٕچ لڑٲے۔ وٕنکٮ۪س چھُ حق وَنان، أمِس چھِ نفسَس پٮ۪ٹھ پہرٕ کران۔ کیٛازِ؟ نفسَس واتہِ نۄقصان۔ یُس پوٚز وَنہِ، یہِ چھُ حق وَنان، اَتھ پٮ۪ٹھ چھِ پہرٕ گژھان، نفسَس واتہِ نۄقصان۔ تہٕ بہٕ چھُس سارنٕے آز 26، 27 شب یُس أسۍ کران چھِ، یُس أسۍ ییٚتہِ اجتماع کران ٲسۍ، اَسہِ کوٚر ملتوی، اَتھ ووت واریاہ کال، کَمہِ کِنۍ یُس یہِ مسلہٕ گوٚو۔ تہٕ تَمہِ پَتہٕ چھِ أسۍ وٕنکٮ۪س فون کہِ ذٔریعہٕ اَکھ آیتہٕ کلاس دِوان مسجدِ خانقاہ نورین سید النساء۔ اَتہِ پٮ۪ٹھ آیتہٕ کلاس دِوان زَنہِ مرد کینٛژھا، تَمہِ پَتہٕ لوٗکَن تام یِم أسۍ واتناوان چھِ۔ أسۍ چھِ کلاس وۄنۍ دِوان فون کہِ ذٔریعہٕ، اَتھ پٮ۪ٹھ کٔرِو عمل۔ مرد زَنہِ کٔرِو اَتھ پٮ۪ٹھ، مرد تہِ تہٕ زَنہِ تہِ آیتہٕ کٔرِو حٲصِل۔ اَکھ أکِس ڈسٹرکٹ اجتماع، اَتھ پٮ۪ٹھ کٔرِو غور، اَتھ پٮ۪ٹھ کٔرِو غور۔ دِہانہِ اجتماع آسان تَپٲرۍ یَپٲرۍ، تَتٮ۪تھ چھُ تہٕ تَتٮ۪تھ کٔرِو کوٗشِش حق لوٗکَن تام واتناوُن، فون کہِ ذٔریعہٕ، کَتھِ ذٔریعہٕ، پرٛٮ۪تھ رنٛگہٕ۔ مٲلِک جٲنی روٗزِو تیار۔ بہٕ چھُس تَوَے وَنان سارنٕے، آیتہٕ کلاسَن تہِ کٔرِو مدد، سٲرسٕے کٔرِو مدد۔ حسد، بغض، فتنہٕ، فساد نِش دِیِو نجات اَتھ جماعتَس۔ اَکھ أکِس سۭتۍ تھٲیِو لول تہٕ محبت، سُے گوٚو روزٕ، سُے گوٚو مُشِک۔ تَوَے چھُ پَنُن پان تحقیق کَرُن اَسہِ۔ اَسہِ چھُ پَنُن پان بَچاوُن بُرٲیو تہٕ غلطیو تَلہٕ۔ اَسہِ گژھِ خۄدا تہٕ رسوٗل یَژھُن صرف ذِکِر تہٕ عبادت کَرُن۔ یَتھ ماہِ رمضانَس کٔرِو صرف توبہٕ، عبادت، نفل، زیادٕ زیادٕ ذِکِر کٔرِو تہٕ دادٮ۪ن تہٕ مُصیٖبتَن کٔرِو سامنہٕ۔ یِمَن تہِ کانٛہہ تکلیٖف آسہِ، تِم کٔرِن صبر، خۄدا کَرِ حل مُشکِل۔ صرف روٗزِو صرف یادَس تہٕ ذِکرِ منٛز۔ خۄدا کَرِ یِمو بَلایو تَلہٕ آزاد۔ یتھ مُصیٖبتس چھُ اَکوے ٹھوٚر، یِتھ کٔنۍ نارس چھُ آب ژھٮ۪تہٕ کران۔ یتھ مُصیٖبتس کرِ ژھٮ۪تہٕ، یُس تہِ مُصیٖبت دُنیاہس منٛز یِوان آسہِ، کُنہِ تہِ رنٛگہٕ، اتھ چھُ صرف عمل کران ژھٮ۪تہٕ۔ اتھ کرِ صرف محنت ژھٮ۪تہٕ۔ اگر کانٛہہ سختی یی وٕنکٮ۪س کُنہِ تہِ فیٖلڈس اندر، کُنہِ تہِ اندر، دادٮ۪ن اندر، تتھ منٛز کٔرِو صبر تہٕ خۄدایس کٔرِو من بنٛد، خۄدا کرِ مغفرت۔ نفل پٔرِو، عبادت پٔرِو، تسبیح پٔرِو، خۄدایس مٔنٛگِو یِمو دادیو تہٕ مُصیٖبتو نجات۔ تہٕ شیطٲنی پیٖرن نِش کٔرِو ترک، جِنیات پیٖرن نِش کٔرِو ترک، نفس پرست عٲلمن نِش کٔرِو ترک، یِم قرآن لنہِ تہٕ قٲرین نِش کٔرِو ترک۔ صرف کٔرِو عمل، یُس تہِ کانٛہہ حرفا بوٗزِو، اَتھ پٮ۪ٹھ کٔرِو عمل، سُے گوٚو قرآن پرُن۔ تلاوت چھِ یِہوٚے، قرآنِ مجیدس یُس عمل کرِ، یُس اَتھ پٮ۪ٹھ غور کرِ، نتہٕ چھُ سورہ حشر آیت نمبر 21، اگر بہٕ یہِ قرآن کوہن پٮ۪ٹھ ترٛاوٕ، اَتھ گژھِ ہے ریزٕ، یہِ چھُ سمجھن والٮ۪ن خٲطرٕ۔ گوٚو ریزٕ ریزٕ کرِ قرآن، وۄنۍ چھَنہٕ کَتھٕے ییٚمۍ قرآنس دھوکہٕ کوٚر، أمِس کُس طوٗفان آسہِ قیامت دۄہ۔ تہٕ آز چھُ ماہِ رمضان، سحرن، افطارن، دۄہس منٛز کٔرِو دعا جماعت خٲطرٕ، پننہِ خٲطرٕ، ییٚمہِ مُصیٖبت تل گژھو آزاد۔ خۄدا تہٕ رسوٗل کرِ کامیٲبی۔ بہٕ سارنٕے تٲریٖفن کھنڈٕ خٲطرٕ تہِ محنت، کیازِ خۄدا رسوٗل سوزیو، خزانن کریو وُسعت، یِمو مُصیبت تلہٕ گوٚژھ آزاد۔ أسۍ چھِ بوٚڑ خٲرات وٕنکیٚس، بوٚڑ نیاز ییٚتہِ خانقاہ بیت المال ییٚتہِ حادثن چھُ گژھان۔ اَمہِ خٲطرٕ روٗزِو تنگ روزان۔ زکٲژ پٮ۪ٹھ یِم تہِ صدقہٕ آسیو، سُہ چھُ حق۔ یُس بچہِ کالہٕ تہِ صُبحس زیٚوِ، تس تہِ چھُ صدقہٕ دیُن، صدقہٕ کٔرِو ادا۔ تہٕ تِم صدقہٕ منتخب یہِ آسہِ، کٔرِو تہٕ ادا، زکات دِیِو، کٔرِو ادا۔ تہٕ بیٚیہِ چھُس بہٕ یِمن عذر اوس یا سختی ٲس کُنہِ بہانہٕ ہیٚکہِ نہٕ روزٕ تِم گژھن، یِم روزٕ دَرنہِ، خۄدا رسوٗل کَرٮ۪کھ آزٲدی، رحمت کَرٮ۪کھ عطا۔ تہٕ بس سارنٕے مسجدِ خانقاہ نوٗر، یعنی کہِ ییٚتٮ۪تھ سید النساء حضرت فاطمہ یُس تبلیغ وٕنکیٚس کران چھِ، أسۍ چھِ فون کہِ ذٔریعہٕ، میٖڈیا یعنی کہِ ذٔریعہٕ تبلیغ تۄہہِ تام واتناوان، فون کہِ ذٔریعہٕ، نیٹ کہِ ذٔریعہٕ تہِ، اَمی خٲطرٕ أکِس اِنسان گوٚژھ سمجھُن خۄدا کیٛاہ گوٚو، نبی کیٛاہ گوٚو، سُہ مُنافِقن تہٕ مومنن فرق کرنہٕ خٲطرٕ۔ خۄدا سٕنٛدِ رضا خٲطرٕ یُس تبلیغ وٕنکیٚس نیٹ کہِ ذٔریعہٕ أسۍ سرِ عام کران چھِ، کیٛازِ لوٗکن گوٚژھ حٮ۪س مردن اَمی صرف رضایہِ خۄدا، رضایہِ رسوٗل سۭتۍ لوٗکن کتھ واتناونہٕ خٲطرٕ۔ یہِ پیغام چھُ مےٚ واتناوُن لوٗکن۔ یِتھ کٔنۍ نندن پورہ مسجدِ نوٗر، تَتہِ چھُس بہٕ تِمن تہِ وَنان، مسجدِ منٛز محنت کٔرِو، عبادت کٔرِو۔ اَتھ مسجدن چھِ عبادت سۭتۍ چھُ، اَتھ کٔرِو پٲرٲیی۔ ییٚتہِ اَتھ خانقاہَس کٔرِو پٲرٲیی، خۄدا تہٕ رسوٗل کَرِ تُہُنٛد خانہٕ تہِ آباد۔ کیٛازِ یہِ چھُ گۄڈٕ خانقاہ نوٗر، اَتٮ۪تھ گژھِ خۄدا دۄہ کھۄتہٕ دۄہ روشنی پٮ۪وان۔ تِمن زَنٮ۪ن مردن کٔرِو ہدایتٕچ آلو، تِم أنِو سیٚزِ وَتہِ کُن، تِمن تٲرِو فِکرِ حق کیٛاہ گوٚو، بٲطل کیٛاہ گوٚو، رہبر کیٛاہ گوٚو۔ اَتی تَرِ تِمن تہِ خۄدٲیی پہچان، تِمن یی خۄدٲیی پہچان، ییٚمِس رہبر پہچان آو، تٔمِس آو خۄدا پہچان، ییٚمِس رہبر، تٔمِس آو نبی پہچان، یُس فدا بنیو آز کانٛہہ۔ تہٕ بس خۄدا ترٛایہِ نہٕ تٔمِس پتھر یُس خۄدا سٕنٛدِس رسوٗلس فدا آسہِ۔ خۄدا تہٕ رسوٗل دِیِن کامیٲبی۔ تہٕ انشاءاللہ خۄدا کرِ اَسہِ کامیٲبی، خۄدا دِیہِ تار۔ تہٕ یُس ماہِ رمضانٕچ روزٕ آز چھِ، اَسہِ کرِ اَمہِ کہِ پاس برکت۔ قرآن پرُن گوٚو قرآنس پٮ۪ٹھ عمل کرٕنۍ، حدیث پرُن گوٚو حدیث، شیخ الحدیث گوٚو حدیث پٮ۪ٹھ عمل کرِ، حافظ کلام اللہ گوٚو قرآنس پٮ۪ٹھ عمل کرِ، مقام سنہِ، محنت کرِ تہٕ رہبرس فدا بنہِ، سُہ کرِ خۄش۔ فدایی رہبرٕے چھُ۔ فدایی رہبر، خۄدا تہٕ رسوٗل دِیِن کامیٲبی، سٲرسٕے جماعتس یِم وٕنکیٚس یہِ روزٕ تہِ تھاوان، تِمن تہِ دِیِن کامیٲبی۔ تہٕ یتھ ماہِ رمضان کِس، یعنی کہِ شبن منٛز، یتھ خۄدا چھُ اورے آلو آلو کران، بہٕ کرو مغفرت۔ آز کٔرتن اَسہِ تہِ یتھ جماعتس مغفرت، عالمی دیٖتن کامیٲبی، فیٖلڈس دیٖتن کامیٲبی۔ بیٚیہِ یِم وٕنکیٚس طوفان اربع جم، سارنٕے چھُ خۄدا کٔرِتھ سارنٕے ہدایت تہٕ بیٚیہِ کٔرنَکھ شفاعت، سارنٕے ہٕنٛدٮ۪ن مُسلمان شفاعت کٔرنَکھ، بیٚیہِ کٔرنَکھ ہدایت۔ بیٚیہِ یَتھ جماعتَس منٛز یِم جماعت، تِمَن تہِ کٔرِنۍ شفاعت۔ یِم تہِ کانٛہہ مسٲیِل یَتھ منٛز جماعتَس منٛز، اَتھ منٛز تِمَن کٔرِنۍ شفاعت۔ تِہِنٛدِ خٲطرٕ پَرو کلمہ طیب۔ تہٕ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا الہ چھِ رحمت، یہِ چھِ تاجدٲری، یِم چھِ وقتٕکۍ دۄہ۔ کیٛاہ اِنسانَس پتہ، یہِ نہ یہِ رٮ۪تھ یِیا بیٚیہِ، نہ یِیا یہِ شب، کیٛازِ اِنسان، رٮ۪تھ چھُ یِوان، ماہِ رمضان چھُ یِوان، اِنسانٕے چھُنہٕ کُنہِ روزان۔ یہِ چھُ نصیٖبس یِم ماہِ رمضان روزٕ کٔرِو، محنت کٔرِو یَتھ رٮ۪تس، نفل عبادت، تنہٲیی منٛز یُس مقام ووٚن مےٚ، سُہ کٔرِو کثرت سان۔ أکِس بیٚکِس یِیِو بکار، پرٛٮ۪تھ مٲلِک چھٲوِنۍ روٗزِو تیار یَتھ رٮ۪تس منٛز، خۄدا تُہُنٛد کَرِ مغفرت۔ قدر کٔرِو اَتھ رٮ۪تس، بے شک خۄدا کَرِ پٔزۍ پٲٹھۍ مومنَن باس سارنٕے آسہِ قدر۔ تہٕ اِنشاءاللہ بیٚیہِ یَتھ رٮ۪تس منٛز اوس شب سید النساء حضرت فاطمہ حضرت خدیجہ الکبریٰ، خۄدا کٔرِن روشنی تُہنٛدِ پاسہٕ، تِمن کٔرِن مغفرت۔ یِتھَے کٔنۍ امام حسین علیہ السلام زایہِ دۄہ، یِتھَے کٔنۍ حضرت عائشہ صدیق، تَتھ منٛز تہِ نفلات عبادت کَرٕنۍ، یِتھَے کٔنۍ علی شیر جبار کرم اللہ وجہہ علم ریجن، خۄدا دِیِن کامیٲبی۔ تہٕ بے شک حقٕکۍ پہلوان تِہِنٛدۍ دۄہ شہادت، تَتھ منٛز نفل تہٕ شبن منٛز خۄدا دِیو کامیٲبی۔ یِتھَے کٔنۍ چھُ جنگِ بدرٕکۍ شہیٖد، یِمو پنُن پان فدا کوٚر تہٕ روشن کوٚرُکھ یہِ دیٖن۔ یَتھ منٛز مکایہِ خۄدا، خۄدا دِیِن کامیٲبی سٲرسٕے۔ اَسہِ کٔرِن یِہِنٛدِ پاسہٕ رحم تہٕ خۄدا تہٕ رسوٗل گژھِ مےٚ درود و سلام کلمہ سوز میانہِ خۄدایا بر ذاتِ محمد عربی صلی اللہ علیہ وسلم۔ 124,000 پیغمبر میانہِ خۄدایا بیٚیہِ واتناو سُہ چون یار صحابہ کبارن۔ میانہِ خۄدایا کربلکٮ۪ن شہیٖد حسین حسینن۔ میانہِ خۄدایا ازواجِ رسول سید النساء حضرت خدیجہ کبریٰ حضرت عائشہ۔ میانہِ خۄدایا بیٚیہِ واتناو سید النساء حضرت فاطمہ۔ میانہِ خۄدایا بیٚیہِ واتناو 124,000 پیغمبر حضرت آدم مومن زنٮ۪ن مومن مردن صحابہ کبارن۔ بیٚیہِ واتناو عالم کٮ۪ن ولی خۄداین شاہ جلالس۔ بیٚیہِ واتناو درجات سانٮ۪ن ظٲہری باطنی رہبرن۔ میانہِ خۄدایا بیٚیہِ یِم تبلیغ بوزان ییٚتہِ جمع یِہِنٛدٮ۪ن ارواحن، سانٮ۪ن ارواحن۔ میانہِ خۄدایا بیٚیہِ واتناو یِم خاندان کٮ۪ن ارواحن۔ میانہِ خۄدایا بیٚیہِ واتناو یِم علمہِ منٛز لۄکٕٹۍ بٔڑ روٗد شہر گام گام تِمن روحن، یِم تانہِ محلس تام واتناو سانہِ طرفہٕ ثواب صورت۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اجعل مقيم الصلاة ومن ذريتي ربنا تقبل دعاء. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم اغفر لكافة وللمؤمنين وللمؤمنات وللمسلمين وللمسلمات. يا غياث المستغيثين أغثنا. یا اللہ میانہِ خۄدا ہم جماعتس کر گناہ معاف، وسیلن منٛز شر، وسیلن منٛز دعا، ہم جماعتس کر گناہ معاف، یا جماعتس گناہ معاف، یِم شہر گام سنگِ مرکز ہٕنٛدۍ گناہ معاف، سانٮ۪ن مالٮ۪ن ماجٮ۪ن گناہ معاف، سانٮ۪ن بیٚنٮ۪ن باین گناہ معاف، سانٮ۪ن اندرن گناہ معاف، اندر ٲشناون گناہ معاف۔ یا اللہ، آز بچاو نارِ جہنم، آز بچاو قبرِ عذاب، آز بچاو محشرِ سخت، آز بچاو شیطٲنی شر، آز بچاو وسواس شیطانی، آز بچاو سوراخ ہوانی، آز بچاو بدکٲری، آز بچاو رسوٲیی، آز بچاو پننیو قہرن، آز بچاو پننہِ آزمٲیشن، آز بچاو وڑے وارداتن، آز بچاو بُڈٕ بٮ۪مارِ، آز بچاو منافقون، آز بچاو دشمنن، آز بچاو جہلتن، آز بچاو فتنہ فسادن، آز بچاو حٲکمن، آز بچاو ہسپتال والن۔ یا اللہ، یِم دٲدۍ بچاو، یِم دٲدۍ ویمہٕ دادٮ۪ن نِش بچاو، ہم جماعت سان۔ یا اللہ، میانہِ خۄدا، ارباب نان مسلمان ہدایت، سارنٕے دھرمن ہدایت، ملک کشمیرس ہدایت، دین محمد کر روشن، یا علم کر روشن، مدد فیلڈس کامیابی، حدیث فیلڈس کامیابی، یپٲرۍ یپٲرۍ سون فیلڈ تپٲرۍ کامیابی، شیطٲنی دیوار پھُٹراو، حسدٕکۍ دیوار پھُٹراو۔ یا اللہ، یِم عالم کٮ۪ن بٮ۪مارن شفا، ملک کشمیر کٮ۪ن بٮ۪مارن شفا، ہسپتالن بٮ۪مار تِمن شفا، گرن منٛز بٮ۪مار تِمن شفا، یِم یتھ عالمہِ منٛز بٮ۪مار تِمن شفا، یِم یتھ دربارس منٛز بٮ۪مار تِمن شفا، یِم کورِ مٲلۍ تِمن کر رحم، یِم عیال بار تِمن کر رحم، یِمن نہٕ بچہِ تِمن سوز بچہِ، یِم روزگار ژھانڈان تِمن سوز روزگار، یِم تہِ کُنہِ حاجہِ یورٕ یی حاجت روا، میانہِ خۄدایا، وٕنکہِ وقتٕے بار بوٚڑ حاجت سلامت دین۔ یا اللہ، یِم یتھ علمہِ مدد کران، یتھ خاندان مدد کران، بیت المالن مدد کران، ہر رنگہٕ مدد کران، میانہِ خۄدایا، تِمن کر دۄن عالمن مدد۔ یا اللہ، تِمن کر دۄن عالمن مدد۔ یا اللہ، تِمن کر دۄن عالمن مدد۔ وسیلو مےٚ پنُن نوٗر، وسیلو مےٚ قرآن مجید، ہم جماعتس کر حفاظت، یتھ جماعتس کر حفاظت، وسیلو مےٚ پایہِ قدرت، ییٚلہِ نِش پایہِ مان، یِہوٚے کلمہ شریف در زبان لا الہ الا اللہ۔ السلام۔